ییٚلہِ یہِ گِرِ، یہِ چھُ جانور سٕنٛدِ کھۄتہٕ تہِ بدتر پتہٕ بنان۔ کہِ اکھ جماعت نوجوان اوس پارکہِ ٲس أکِس جایہِ بِہِتھ، اپٲرۍ گُزرے اکھ خاتوٗن اکھ، یِموٕے افرادو منٛز گژھِ اکھ فردا کھڑا، سُہ ہسا نی پنُن تقاضہٕ أتی أمِس سۭتۍ پوٗرٕ کٔرِتھ۔ گِراوٹ ییٚلہِ انسان گِران چھُ، پتہٕ چھُ سٹپ بہ سٹپ سُہ گِران۔ واریاہ انسان چھِ دُنیاہس منٛز تِم تہِ گُزریمٕتۍ، یِم واریاہ گھٹیا زندگی ٲسۍ گُزاران، مگر ییٚلہِ تِمن توبہٕ نصیب گوٚو، تِمو محنت پننِس پانس پٮ۪ٹھ کٔر، تہٕ تِمے چمکٲے پروردگارن آفتاب و مہتابٕکۍ پٲٹھۍ۔ وجہ کہِ ہر انسانس اندر چھِ کمالات۔ محنت ییٚمہِ ساتہٕ تہِ انسان پننِس پانس پٮ۪ٹھ کرِ، یِم کمالات چھِ تمہِ ساتہٕ نمایاں گژھان۔ ہاں، اگر اکھ انسان صحیح ٹھیٖک ٹھاک انسان تہِ پننِس پانس بُلایہِ، پنُن پان مٔشرایہِ، تہٕ سُہ تہِ چھُ پستین منٛز یِوان دھکیلنہٕ۔ تہٕ یِم مثال تہِ چھِ اَسہِ نِش موجوٗد کہِ واریاہ یِم ٲسۍ عزت وٲلۍ، صحیح زندگی تھاوَن وٲلۍ، تقویٰ پرہیزگار، خۄدایَس سۭتۍ محبت کرن وٲلۍ، نبی سٕنٛدٮ۪ن سُنتن ہٕنٛدۍ دِل دادا یِم ٲسۍ، تِمو تہِ ییٚمہِ ساتہٕ پنُن پان مٔشرو، تِم گٔے زن ذلت کٮ۪ن چاہن منٛز دٲخل۔ یاد کرِ انسان پننِس پانس، پانس متعلق گژھِ فکر مند تہٕ بُلندین پٮ۪ٹھ واتہِ۔ اور اگر یِہوٚے انسان پننِس پانس مٔشرایہِ، تہٕ یِہوٚے چھُ پستین منٛز گِراونہٕ یِوان پتہٕ۔ بہرحال، خوٗبی چھِ واریاہ۔ یِموٕے خوٗبیو اندر چھِ اکھ عظیم الشان خوٗبی، بلکہِ عظیم الشان صفت اللہ تعالیٰ ہن انسانس عطا کوٚرمُت، سُہ گوٚو حیا تہٕ پاک دامنی۔ ہر انسان ییٚمہِ ساتہٕ یتھ دُنیاہس اندر یِوان چھُ، با حیا چھُ یِوان، پاک دامن بٔنِتھ چھُ یِوان۔ أمۍ سٕنٛز زندگی چھَنہٕ داغدار آسان کینٛہہ، أمۍ سُنٛد کردار چھُنہٕ داغدار آسان کینٛہہ، أمۍ سُنٛد چشمہٕ چھَنہٕ خراب آسان کینٛہہ۔ ییٚلہِ تہِ انسان یُس تہِ آو، چاہے کٲفرس بچہِ زیٚیا، چاہے مسلمانس بچہِ زیٚیا، یُس تہِ انسان یتھ دُنیاہس اندر آو، پاک دامن زندگی ہٮ۪تھ یِوان چھُ، عزت تہٕ عفت ہٮ۪تھ یِوان چھُ، صاف شفاف زندگی، صاف شفاف دِل ہٮ۪تھ یِوان چھُ۔ أمِس چھُنہٕ گۄناہُک داغ کینٛہہ، گۄناہن ہٕنٛز گرٕد تہِ چھَنہٕ آسان أمِس لٔجمٕژ۔ یہِ صاف زندگی چھِ أمِس آسان۔ مےٚ کوٚر عرض کہِ ییٚلہِ انسان پتہٕ مٔشراوان چھُ پننِس پانس، پتہٕ چھُ أتھۍ صاف تہٕ شفاف زندگی داغدار نِوان بنٲیِتھ۔ تہٕ یہِ حیا چھُ واریاہ قۭمتی جوہر پروردگارن انسانس عطا کوٚرمُت۔ اور یِہوٚے چھُ سُہ چیٖز یُس انسانس تمام گۄناہو نِش محفوٗظ تھاوان چھُ، تمام خباثتو نِش بچاوان چھُ، تمام بیہودگیو نِش بچاوان چھُ۔ حیا چھُ بس یِہوٚے انسانس چھُ یہِ چیٖز بچاوان۔ تنہٲیین منٛز بچہِ انسان گۄناہو نِش اگر حیا آسٮ۪س۔ اور أزکِس زمانس منٛز سُے بچہِ جلوتس منٛز تہِ گۄناہ نِش ییٚمِس حیا آسہِ۔ ییٚلہِ گِراوٹ چھِ حیاہس یِوان، انسان چھُ گۄڈٕنٮ۪تھ تنہٲیین منٛز گۄناہ کران۔ ییٚلہِ بالکلٕے جانور بنان چھُ یہِ، پتہٕ چھُ یہِ کھُلے عام نافرمٲنی کران، کھُلے عام بغاوت کران، کھُلے عام اللہ تعالیٰ سٕنٛز نافرمٲنی کران۔ ییٚلہِ بالکلٕے گِرِ، اس لیے کہِ معاشرٕ چھُ انسانس گۄناہ رُکاوٹ بنان، بے حیا کامٮ۪ن رُکاوٹ بنان۔ ییٚلہِ گِرِ انسان، پتہٕ چھُ یہِ سٹیج واتان۔ اللہ تعالیٰ کٔرِن رحم۔ یِم جانور وٕچھان چھِو تُہۍ، تِمو منٛز چھِ بعض جانور پنُن تقاضہٕ کران کھٔٹِتھ پوٗرٕ، اور کینٛہہ بے حیا جانور چھِ، مثلاً سور۔ یِتھے پٲٹھۍ چھِ کینٛہہ گھٹیا جانور، یِم پنُن تقاضہٕ کھُلے عام سارنٕے پوٗرٕ کران چھِ۔ یعنی جانورن تہِ چھُ اکھ تقاضہٕ کرنُک اکھ سلیقہٕ، تِم تہِ چھِ چھُپے چھُپے پنُن چاہت پوٗرٕ کران۔ مگر ییٚلہِ انسان گِران چھُ، یہِ چھُنہٕ جانورس ہیوٗ بنان کینٛہہ۔ قرآنن کیٛاہ فرمو؟ بل هم اضل۔ ییٚلہِ یہِ گِرِ، یہِ چھُ جانور سٕنٛدِ کھۄتہٕ تہِ بدتر پتہٕ بنان۔ اور یِم چھِ کائناتس منٛز لچھِ بٔدی انسان، یِم پنٕنۍ تقاضہٕ، اللہ تعالیٰ بچٲیِن، کھُلے عام پوٗرٕ کران چھِ۔ امریکہس منٛز، مغربی ممالکن منٛز، تتہِ چھِ یِہوٚے گھٹیا زندگی۔ تتہِ چھُنہٕ نہ معاشرٕ رُکاوٹ، نہ کانٛہہ فرد رُکاوٹ، نہ والد صٲب رُکاوٹ، نہ برادری رُکاوٹ، اور نہ چھُ تتہِ کانٛہہ فرد رُکاوٹ بنان کُنہِ گۄناہس۔ اور امِچ پیشن گویی کٔر نبی پاک صلی اللہ علیہ وسلم کہِ یِم حالات یِن اُمتس منٛز، یہِ گِراوٹ یی یتھ قومس۔ کہِ اکھ جماعت نوجوان اوس پارکہِ ٲس أکِس جایہِ بِہِتھ، اپٲرۍ گُزرے اکھ خاتوٗن اکھ، یِموٕے افرادو منٛز گژھِ اکھ فردا کھڑا، سُہ ہسا نی پنُن تقاضہٕ أتی أمِس سۭتۍ پوٗرٕ کٔرِتھ۔ فرموو حضرت نبی پاک علیہ الصلوۃ والسلام، کانٛہہ آسہِ تٔمِس رُکاوَن وول تہِ کینٛہہ۔ امہِ مجمع منٛز بنٮ۪س اکھ نفر یُس بہادُر آسہِ، یوٗت سمجھو تمہِ زمانُک یُس باحیا آسہِ، سُہ وَنہِ أمِس فردس کہِ ییٚتٮ۪ن اوسُے نہٕ ژےٚ یہِ تقاضہٕ پوٗرٕ کرُن کینٛہہ، اگر کرنُے اوسُے، ہۄتھ دیوارس پٔتۍ کِنۍ کٔرۍ زِ۔ فرموکھ، یہِ آسہِ تَمہِ ساتہٕ بُلند اِنسان، بُلند پایُک اِنسان۔ اور آز اگر أسۍ پننِس معاشرس کُن نگاہ تراوان چھِ، أسۍ چھِ سٲری یِم گھٹیا کامہِ وٕچھان، یہِ گندگی تہٕ یہِ غلاظت وٕچھان، مگر کانٛہہ اِنسان چھُنہٕ ییٖژاہن تہِ ہٮ۪کان تِمن ؤنِتھ۔ کانٛہہ فردِ بشر آسہِ، کانٛہہ قوت ایمان وول آسہِ، سُہ چھُ یِمن وَنان، "بیٹا، یِتھن کیٛازِ کوٚروٕ تۄہہِ؟ بیٹا، یہِ گۄناہ کیٛاہ چھُ ییٚتٮ۪ن کران؟" نتہٕ یُسُے وٕچھِ، سُہ تہِ چھُ بہرحال نظارٕ اکھ کران تہٕ وۄتھان تہٕ نیران۔ یہِ چھِ گِراوٹ، ییٚلہِ اِنسان گِران چھُ، پتہٕ چھُ سٹپ بہ سٹپ سُہ گِران۔ گۄڈٕ چھُ موبایلن منٛز غلاظت وٕچھان، پتہٕ چھُ چھُپے چھُپے گۄناہ کران، اور پتہٕ ییٚلہِ گِران چھُ، پتہٕ چھُ کھُلے عام اِنسان نافرمانین منٛز مبتلا گژھان، پردٕ ہٮ۪تھ، اورٕ چھُ بے پردگی سان واپس نیران، یورٕ چھِ گژھان پاک دامن زندگی تہٕ جوٲنی ہٮ۪تھ، اورٕ چھِ یِوان داغدار جوٲنی ہٮ۪تھ واپس۔ خاتوٗن تہٕ مرد ییٚلہِ أکسٕے جایہِ جمع گژھان چھِ، نبیو کیٛاہ فرموو علیہ الصلوۃ والسلام؟ ثالثہما الشیطان، ترٛیٚیِم چھُ لٲزمن شیطان آسان۔ کِہیٖنۍ نَے کِہیٖنۍ نَے کٲنٛسہِ ہُنٛد اِنسان سُنٛد دِل چھُ ضروٗر برباد کران۔ اور یُس أزِچ آمد و رفت خواتیٖنن ہٕنٛز چھِ، یہِ چھُ سارنٕے اَسہِ بالکل معلوٗم۔ نہ پردٕچ پابندی، بلکہِ پردٕ کیٛاہ، آز چھِ خاتوٗن پنُن پان تیُتھ بناوان کہِ اکھ بُڈٕ تہِ چھُ تٔمِس کُن مٲیِل گژھان۔ حقیٖقت چھِ یہِ حض۔ صحیح چھا کِنہٕ غلط چھُ؟ تِژھ چال ڈال۔ یہِ چھُ ہُمِس بابہٕ صٲبس بِچٲرِس ہوش ہار روزان، یُس وۄنۍ نوجوان آسہِ، ییٚمِس ترٛیش آسہِ، ییٚمِس نہٕ نِکوٗک یَپٲرۍ انتظام آسہِ کینٛہہ، تُہۍ ؤنۍتو تِم کیٛاہ کَرن حض؟ بہٕ چھُس نہٕ وَنان تِمن چھُ کَرُن، بہٕ چھُس دَپان یعنی معاشرٕ بِگڑان چھُ، اَتھ بِگاڑس منٛز چھِ مُجرِم دۄشوَے۔ مرد تہِ چھُ مُجرِم، خواتیٖن تہِ چھِ مُجرِم۔ ماحول بنہِ تہٕ اتھ بننس منٛز چھُ خواتیٖنن ہُنٛد تہِ آسان کردار تہٕ مرد حضراتن ہُنٛد تہِ کردار آسان۔ صحیح چھا کِنہٕ غلط؟ ییٚلہِ معاشرٕ بناوُن چھُ، یِم چھِ زٕ پہیہِ یتھ گاڑِ۔ یتھ گژھِ آسٕنۍ خاتوٗن تہِ عزت تہٕ عفت واجِنۍ، یتھ گژھِ مرد تہِ آسُن عزت تہٕ عفت وول۔ عجیٖب حالت چھِ، اللہ تعالیٰ کٔرِن رحم۔ أسۍ دَپان، نہ حض، میٲنۍ بیٹی گٔژھ بچِنۍ، میون جوان گژھِ بچُن، میون معاشرٕ گژھِ بچُن، میانہِ علاقٕکۍ جوان گژھن بچِنۍ۔ ٹھیٖک حض چھُ، ییٚلہِ یِم بچاوٕنۍ چھِ، تیٚلہِ چھِنہٕ یِم بچنٕکۍ اسباب تہِ پٮ۪وان اختیار کرٕنۍ۔ اگر دُنیا والٮ۪ن، کٔشیٖرِ والٮ۪ن، کُنہِ علاقہٕ والٮ۪ن، کُنہِ قومس چھِ پنٕنۍ نوجوان بچاوٕنۍ، یہِ پوٗنٛجی صحیح سلامت تھاوٕنۍ، تیٚلہِ چھِ تِم اسبابِ سلامتی اختیار کرٕنۍ۔ تِم اسباب ہٲے شریعتن جُز بہ جُز کہِ کُس کُس سبب بچایہِ یتھ نوجوان قومس بربٲدی نِش، تبٲہی نِش، بدکٲری نِش، بے حیٲیی تہٕ بے شرمی نِش۔ البتہ عجیٖب دور چھُ، یُس والد صٲب دپان میٲنۍ بیٹی گٔژھ بچِنۍ، یُس والد صٲب دپان میون بیٹا گژھِ بچُن، سُے والد صٲب چھُ کو ایجوکیشنس منٛز یِمن پننٮ۪ن اولادن دٲخل کٔرِتھ۔ عجیٖب حال چھُ، نار تہٕ پیٹرول آو أکسٕے جایہِ جمع کرنہٕ، پتہٕ چھِ دپان سٲری، "نہ حض مولوی صٲب، نار نہ حض گژھِ لگُن کینٛہہ، دُعا حض کٔرۍزِ۔" دَپس مولوی صٲب، یہِ دُعا سۭتۍ یہِ نار ژھیٚیہِ نہٕ کینٛہہ، بلکہِ مزیٖد بڑکہِ۔ ییٚلہِ نار تہٕ پیٹرول جمع گوٚو، اتہِ لگہِ نار ضروٗر۔ صحیح چھا کِنہٕ غلط چھُ؟ خاتوٗن تہٕ مرد ییٚلہِ أکسٕے جایہِ جمع گژھان چھِ، نبیو کیٛاہ فرموو علیہ الصلوۃ والسلام؟ ثالثہما الشیطان، ترٛیٚیِم چھُ لٲزمن شیطان آسان۔ کِہیٖنۍ نَے کِہیٖنۍ نَے کٲنٛسہِ ہُنٛد اِنسان سُنٛد دِل چھُ ضروٗر برباد کران۔ ضروٗر، ضروٗر، ضروٗر چھُ، یہِ چھُ بالکل لٲزمی چیٖز۔ اگر نہٕ ہۄتھ بٔڑِس گۄناہَس منٛز مُبتلا گژھن، چشمہٕ گژھن خراب، دِل گژھِ برباد۔ یورٕ تہِ گژھن یِم چیٖز تہٕ یورٕ تہِ گژھن۔ اور أسۍ چھِنہٕ یِمن چیٖزن سَنان کینٛہہ۔ أسۍ چھِ دَپان، نہ حض، بس دُعا کٔرۍزیو مولوی صٲب، دُعا کٔرۍزیو۔ اگر دُعا سۭتۍ یِم چیٖز اَنہِ ہن، تیٚلہِ آسہِ ہے حضرتو تمام اُمتس دُعا کوٚرمُت، تیٚلہِ آسہِ ہے یہِ بیڑا پار گوٚمُت اُمت۔ صحیح چھا کِنہٕ غلط چھُ؟ تَتہِ آیہِ اسباب ہاونہٕ کہِ کَمہِ کَمہِ سبب سۭتۍ چھُ اِنسانس زندگی بچان، کُس کُس اسباب، کٕم کٕم اسباب اختیار کٔرِتھ چھِ یہِ نوجوان ملت محفوٗظ روزان، کِتھ پٲٹھۍ روزن نوجوان ہمشیر محفوٗظ۔ اَمِکۍ تمام طریٖقہٕ ہٲے شریعتن۔ اِنسان یِم تمام طریٖقہٕ ختم کٔرِتھ، یِم تمام حدوٗد نی اِنسان پامال کٔرِتھ اور یہِ ریڈ لاین نی اِنسان کراس کٔرِتھ، پتہٕ دَپہِ میٲنۍ بیٹی گٔژھ بچٕنۍ تہٕ میون بیٹا گژھِ بچُن، تِم چھِ خواب، یِم گژھن نہٕ زانٛہہ شرمندۂ تعبیٖر کینٛہہ۔ تُہۍ چھِوا سمجھان خبر میٲنۍ داستان، نہ چھِوا سمجھان؟ یِم چھِ حقٲیق حض۔ أسۍ چھِ بس وۄنۍ خواب وٕچھان۔ یہِ سورُے معاشرٕ اگر اَمی اعتبار روزِ، کانٛہہ نوجوان ہیٚکہِ نہٕ بٔچِتھ کینٛہہ۔ الا من رحم ربی، ییٚمِس اللہ تعالیٰ سُنٛد کرم تہٕ فضل۔ البتہ عام متن چھِ یی یِوان وٕچھنہٕ، بنیمٕتۍ تہِ چھِ بِگڑان اور بِگڑمُت کتہِ بنہِ بِچور؟ صحیح چھا کِنہٕ غلط چھُ؟ واریاہ نوجوان یِم بنیمٕتۍ چھِ، تِمن چھُ یہِ معاشرٕ اور یہِ طریٖقہٕ، یہِ کو-ایجوکیشن، یہِ آمد و رفت بازرن منٛز خواتیٖنن ہٕنٛز، تِمن بنیمتٮ۪ن نوجوانن، بنیمتٮ۪ن افرادن چھُ بگاڑ یِوان بِچارٮ۪ن۔ اور بگڑیومُت چھُنہٕ سوالٕے سُہ بنہِ۔ مےٚ کوٚر عرض کہِ اِکا دُکا چھِ کینٛہہ واقعات، تُہۍ کٔرِو فلٲنی فلٲنی نموٗنہٕ پیش۔ أسۍ تہِ ہاوو ساسہٕ بٔدی افراد یِم بنیمٕتۍ ٲسۍ، پتہٕ بگڑے تِم بِچٲرۍ۔ وجہ کیٛاہ؟ شریعتن ہوو اکھ طریٖقہٕ اکھ کہِ بگڑیمٕتۍ تہِ کِتھ پٲٹھۍ بنن اور بنیمٕتۍ روزن بالکل صحیح تہٕ سلامت۔ سُہ گوٚو بس یِمے دوٗری چھِ اختیار کرٕنۍ۔ شریعتن دوٚپ دوٗری، مرد روزن الگ، خواتین روزن۔ یہِ کو-ایجوکیشنُک فتنہٕ چھُنہٕ امت مسلمس منٛز، اللہ تعالیٰ کٔرِن رحم، یہِ کۭژ تبٲہی چھُ مچاوان، یہِ أمۍ کۭژاہ مچٲو۔ بقول اکبر الہ آبادی علیہ رحمہ، اگر فرعونس تہِ یہِ سکیٖم، یہِ پالیسی آسہِ ہے سوٗنٛچمٕژ، تٔمِس ٲسۍ نہٕ ییٖتۍ 20,000 تہٕ ییٖتیٛاہ افراد بنی اسرائیلٕکۍ قتل کرٕنۍ کینٛہہ، تٔمِس ٲسۍ نہٕ تِہِنٛدۍ بچہٕ ذبح کرٕنۍ کینٛہہ، تٔمِس ٲس بس اکھ یونیورسٹی نِنۍ قٲیِم کٔرِتھ، اکھ کالج اوس تٔمِس یُن قٲیِم کٔرِتھ اور مرد و زنہِ آسہٕ تتھ منٛز دٲخل کرنہِ۔ تٔمۍ آسہِ ہا امہِ کھۄتہٕ شاندار کٲم کٔرمٕژ، تِم سٲری تٔمۍ بنی اسرائیلٕکۍ افراد آسن فرعون سٕنٛدۍ ہمنوا بنیمٕتۍ۔ وۄنۍ وَنہِ مےٚ کانٛہہ صاحب ناز مولوی صٲب، ژٕ چھُکھ سکوٗلن تہٕ کالجن خلاف۔ مےٚ کٔر نہٕ سکوٗلن تہٕ کالجن مخالفت کینٛہہ۔ ہاں، ضروٗر چھُس بہٕ مخالفت کران اتھ نظامس، یُس نظام سکوٗلن منٛز چھُ۔ یُس خلط ملط یۄس تعلیٖم چھِ، اتھ چھِ أسۍ روزِ اول پٮ۪ٹھے مخالفت کران۔ یوٚتام نہٕ یہِ نظام بنٛد گژھِ، توٚتام مولوی بولن۔ وجہ کیٛاہ چھُ؟ بگاڑ آو اَمی سۭتۍ۔ أسۍ چھِنہٕ نہ ساینسٕے مخالفت کران، نہ میتھسٕے مخالفت کران، نہ دُنیہکٮ۪ن علومن مخالفت کران، بلکہِ تُہۍ اگر میون بوٗزِو، ساینس والٮ۪ن ہٕنٛز چھِ ضروٗرت اُمتس منٛز، انجینئرن ہٕنٛز، ڈاکٹرن ہٕنٛز، ٹیچر حضراتن ہٕنٛز، ہر کُنہِ شعبٕچ چھِ اُمتس منٛز ضروٗرت۔ یِتھ پٲٹھۍ علماہن ہٕنٛز چھِ اُمتس ضروٗرت، یِتھے پٲٹھۍ چھِ ڈاکٹرن ہٕنٛز تہِ ضروٗرت، یِتھے پٲٹھۍ چھِ ٹیچرن ہٕنٛز تہِ ضروٗرت، یِتھے پٲٹھۍ چھِ انجینئرن ہٕنٛز تہِ ضروٗرت، یِتھے پٲٹھۍ چھِ دٔسِلن تہٕ چھانن ہٕنٛز تہِ ضروٗرت، دُکاندار صٲبٕنۍ تہِ ضروٗرت، موزوٗر صٲبٕنۍ تہِ ضروٗرت۔ اُمت پکہِ تیٚلی، یہِ دُنیا پکہِ تیٚلی، ییٚلہِ ہر شعبٕکۍ افراد موجوٗد آسن۔ اگر ڈاکٹر صٲبُن شعبہٕ ختم گژھِ، تہٕ علاج کوٚت گژھِ مولوی صٲب کرناونہِ؟ سمجھ آو تۄہہِ؟ اگر انجینئر صٲبن ہُنٛد شعبہٕ ختم گژھِ، تہٕ ڈاکٹر صٲب کلینک کِتھ پٲٹھۍ بناون پتہٕ؟ سمجھ چھا میٲنۍ کتھ یِوان؟ أسۍ چھِنہٕ مخالفت یِمن تعلیٖمن کران کینٛہہ، أسۍ چھِنہٕ یِمن ادارن مخالفت کران کینٛہہ۔ ہاں، یُس نظام، یُس طریٖقہٕ یِمو اختیار کوٚر، تتھ طریٖقس چھِ ضروٗر مخالف کران۔ اور أسۍ چھِ اتھ مخالفت کران، اور یوٚتام نہٕ یہِ مےٚ کوٚر عرض بنٛد گژھِ، توٚتام أسۍ امِچ مخالفت ترٛاوو نہٕ۔ اس لیے کہ اتہِ چھُ اللہ تعالیٰ کٔرِن رحم، یورٕ چھِ بیٹی گژھان حیا ہٮ۪تھ، اورٕ چھِ یِوان حیا روٚستُے۔ یورٕ چھِ گژھان پردٕ ہٮ۪تھ، اورٕ چھِ بے پردگی سان واپس نیران۔ یورٕ چھِ گژھان پاک دامن زندگی تہٕ جوٲنی ہٮ۪تھ، اورٕ چھِ یِوان داغدار جوٲنی ہٮ۪تھ واپس۔ یہِ حال چھُ بہرحال، مےٚ چھُنہٕ کانٛہہ نہ قسمٕے کرُن تہٕ نہ چھُ مےٚ کانٛہہ دٔلیٖلٕے یتھ پٮ۪ٹھ وَنٕنۍ۔ یہِ چھُ بالکل روزِ عیاں، یِتھ پٲٹھۍ روزِ روشن چھُنہ، یِتھے پٲٹھۍ چھُ بالکل عیاں تہٕ واضح۔ تہٕ تُہۍ چھِو سٲری اَمِکۍ گواہ چشم دیٖد۔ صحیح چھا کِنہٕ غلط؟ حضرت رسول پاک صلی اللہ علیہ وسلم فرموو صحابہ صٲبن، صحابہ، اللہ تعالیٰ ہس کٔرِو حیا تُہۍ۔ صحابہ صٲبو کوٚر عرض، یا رسول اللہ صلی اللہ علیہ وسلم، أسۍ حض چھِ سٲری پننِس پروردگارس حیا کران۔ شریعتن ووٚن مردن چشمن حفاظت، پننٮ۪ن کنن حفاظت، پننہِ زبٲنۍ حفاظت، پننِس دلس حفاظت۔ اور ہُمن آو وننہٕ تعلیٖم، "وقرن فی بیوتکن"، اے اُمت چو خواتینو، أنٛدرن کن روٗزِو، چار دیوٲری منٛز روٗزِو، نٮ۪بر نیٖرزیو نہٕ کینٛہہ۔ ضروٗرتن حاجتن شدیٖد مجبوٗری وِزِ اگر نٮ۪بر چھُ نیرُن، تیٚلہِ ہسا چھُ پنُن تمام جسم ڈانپُن۔ کٲنٛسہِ مردس گژھِ نہٕ خیال تہِ گژھُن، یہِ چھا جوان بیٹی کِنہٕ یہِ چھِ اکھ عمر رسیٖد خاتوٗن۔ عرض کہِ بس حیا چھُ، یُس انسانس تمام یِمو گھٹیا کامیو نِش بچاوان چھُ، ساروی گھٹیا کامیو نِش۔ وۄنۍ چھُ ونان، حیا کتھ چھِ ونان؟ حیا کتھ چیٖزس چھُ ناو؟ أسۍ چھِ سمجھان حیا ہسا گوٚو انسانس دپو بچس نکاح کر، سُہ روزِ خاموش تہٕ یِہوٚے گوٚو حیا۔ نہ، اتھ چھُنہٕ شریعت حیا ونان کینٛہہ۔ حیہُک معنی کوٚر شریعتن بیان۔ حضرت رسول پاک صلی اللہ علیہ وسلم فرموو صحابہ صٲبن، صحابہ، اللہ تعالیٰ ہس کٔرِو حیا تُہۍ۔ صحابہ صٲبو کوٚر عرض، یا رسول اللہ صلی اللہ علیہ وسلم، أسۍ حض چھِ سٲری پننِس پروردگارس حیا کران، أسۍ چھِ سٲری پننِس پروردگارس حیا کران۔ فرمووُکھ صحابہ صٲبو، حیہُک معنی ہا گوٚو، اکھ کٔرِو پننِس کلس رٲچھ، اور بیٚیہِ کلس ارد گرد یِم چیٖز چھِ تِمن بچٲیِو، تِمن کٔرِو رٲچھ۔ بیٚیہِ کٔرِو پننِس بطنس رٲچھ، اور بطنس ارد گرد یِم چیٖز چھِ تِمن کٔرِو رٲچھ۔ ییٚمِس میٲنِس اُمتیَس کلس حفاظت گٔے اور کلہٕ کٮ۪ن ارد گرد چیٖزن رٲچھ تٔجِس کرٕنۍ، بطنس حفاظت کرن اور بطنہٕ کٮ۪ن ارد گرد چیٖزن رٲچھ کرن، تٔمی میٲنۍ اُمتیَن کوٚر اللہ تعالیٰ سٕنٛدِ حیُک حق ادا۔ یعنی اسہِ اوس عجیب مفہوم سمجھمُت حیُک۔ حالانکہ حضرت چھِ فرمان، یہِ معنی چھُ حیُک۔ انسانس کلس منٛز کیٛاہ چھُ؟ أچھ چھِ، زبان چھِ، کن چھُ، کلس قریب دل چھُ، اور یٔڈ قریب شرمگاہ چھِ۔ امیُک معنی گوٚو، یُس اُمتی کلس، أچھ، کنن، پننہِ زبانہِ اور پننِس دلس، پننِس شرمگاہس، پننِس بطنس رٲچھ کرِ، سُے انسان چھُ باحیا۔ امیُک معنی گوٚو، چشمن غلط استعمال کرن وول تہِ چھُنہٕ نبی سٕنٛدٮ۪ن نگاہن منٛز باحیا کینٛہہ۔ سمجھان چھا دوست یار؟ کیٛاہ حیا چھُ، معنی کیٛاہ چھُ حیُک؟ یُس أچھ کرِ غلط استعمال سٲنِس حبیب سٕنٛدِس نگاہن منٛز، شریعت کٮ۪ن نگاہن منٛز، سُہ باحیا چھُنہٕ کینٛہہ۔ یُس پننٮ۪ن کنن کرِ غلط استعمال شریعت کٮ۪ن نگاہن منٛز، سُہ تہِ حیا نِش محروم۔ یُس پننہِ زبانہِ کرِ غلط استعمال شریعت کٮ۪ن نگاہن منٛز، سُہ تہِ حیا نِش محروم۔ یُس پننِس بطنس کرِ غلط استعمال، سُہ تہِ حیا نِش محروم۔ یُس پننِس دلس کرِ خراب استعمال، سُہ تہِ حیا نِش محروم۔ اور پتہٕ چھِ شرمگاہ یا تصدیق کران تہٕ یا تکذیب کران۔ اصل پتہٕ یُس، اللہ تعالیٰ بچٲیِن، بھیانک گۄناہ کران، سُہ چھِ شرمگاہ کرناوان۔ تہٕ مگر شروعات چھِ گژھان یِموٕے اعضاء پٮ۪ٹھ۔ یا آواز بوزنہٕ ذٔریعہٕ چھِ شہوتٕچ شروعات گژھان، گۄنہٕچ تہٕ زِنہٕچ شروعات گژھان، یا أچھن ہٕنٛدِ وٕچھنہٕ ذٔریعہٕ، یا کلام ذٔریعہٕ، یا دل کہِ خیالاتو ذٔریعہٕ چھِ اَمِچ شروعات۔ ابتدا چھِ اَتی پٮ۪ٹھ گژھان، اور شریعت چھِ اَوَے روک تھام ہیٚرِ کَنہِ لگاوان۔ قرآنن فرمو نہٕ کینٛہہ زنا مہٕ کٔرِو، اللہ تعالیٰ فرمان، لا تقربوا الزنا، اے میانیو بندو، زناہس قریب تہِ مہٕ پھٹکِو کینٛہہ، زِنہٕ کٮ۪ن کامٮ۪ن قریب تہِ مہٕ گٔژھِو کینٛہہ، یِم دواعی زنا چھِ تِمن قریب تہِ مہٕ گٔژھِو کینٛہہ۔ تِمو دواعی زنا منٛز چھُ وٕچھُن تہِ اکھ چیٖز یُس انسانس اتھ بدکٲری قریب کران چھُ، کنن ہُنٛد بوزُن، زبانہِ ہُنٛد بولُن، دِلٕکۍ خیالات، یِم تمام چیٖز چھِ انسانس اتھ بھیانک گۄناہس قریب کران۔ اوے چھِ شریعت ونان، یِموٕے چیٖزو نِش بچٲیِو تُہۍ پنُن پان۔ یہِ چھُ خوٗبی اکھ شریعتٕچ۔ یہِ چھُ ییٚمہِ اسلامُک اکھ نمایاں پہلو کہِ اسلامن کوٚر نہٕ ڈائریکٹ یہِ گۄناہ منع کینٛہہ کہِ زِناہس قریب گٔژھۍزیو نہٕ میانیو بندو کینٛہہ۔ یا وننہٕ یہِ نہٕ کینٛہہ کہِ بدکٲری کٔرۍزیو نہٕ کینٛہہ، گۄناہ کٔرۍزیو نہٕ کینٛہہ۔ شریعت ونان تِم چیٖز یِم انسانس گۄناہس قریب کرن، تِمن چیٖزن قریب تہِ چھُنہٕ تۄہہِ گژھُن کینٛہہ۔ اور یُس انسان تِمو چیٖزو نِش پرہیز کرِ، تہٕ سُے انسان چھُ ہُمو گۄناہو نِش۔ پتہٕ چھِ شریعت سزا مرتب کران۔ اگر ہسا کانٛہہ انسان ییٖتہِ احتیاط باوجود تہِ، ییٖژاہ عمدہ تعلیٖم باوجود تہِ گۄناہ کرِ، اگر محصن اوس، شادی شدہ اوس، دوٚپُکھ، وۄنۍ چھُنہٕ یتھ دُنیاہس لایق یہِ کینٛہہ، یہِ نِیو نا سنسار وۄنۍ کٔرِتھ۔ اور دُنیاہُک قانوٗن کیٛاہ چھُ وَنان؟ اَسہِ سارنٕے چھُ معلوٗم، شراب حظ چھُ منع۔ دَپَکھ، شرٲبِس دِمو، شرٲبِس کیٛاہ دِمو؟ چھُنا دُنیہکِس قانوٗنَس منٛز شرٲبِس سزا میلان؟ میلان چھا کِنہٕ کِہیٖنۍ نہٕ؟ میلان اوس، آز چھا میلان، نہ چھا، سُہ دیٖگر سوال۔ مگر کرنہٕ کیٛاہ آو؟ یِم افراد سزا دِوان، تِمٕے دَپان، دُکان تہِ سجٲیِو، شلفن پٮ۪ٹھ شراب تہِ سجٲیِو، اگر وۄنۍ کانٛہہ قریب گوٚو، تٔمِس ہسا دِمو سزا۔ دوٚپُکھ، نہ، یہِ چیٖز، یہِ قانوٗن چھُنہٕ درست کینٛہہ۔ اصل گٔیاو کہِ شراب چھِ تمام وتہٕ بنٛد کرنہِ۔ پتہٕ تمام وتہٕ بنٛد کٔرِتھ اگر کانٛہہ انسان شراب چیٚیہِ، گۄنہٕچ تمام وتہٕ بنٛد کٔرِتھ اگر کانٛہہ انسان گۄناہ کرِ، بدکٲری ہٕنٛز تمام وتہٕ بنٛد کٔرِتھ اگر وۄنۍ کانٛہہ بدکٲری کرِ، تٔمِس ہسا لگہِ بھیانک سزا۔ کُس چیٖز چھُنہٕ سمجھ یِوان، نہ دُنیا والٮ۪ن، نہ اَسہِ مولویٖنٕے۔ حقیٖقت چھِ یی۔ اگر کانٛہہ زبردستی کٲنٛسہِ بٔچی سۭتۍ گۄناہ کرِ، تٔمِس چھُ سزا میلان۔ یا کانٛہہ بٔچی تباہ کرِ، تٔمِس چھُ گۄناہ میلان، سزا میلان۔ شریعت چھُ کیٛاہ کران؟ روک تھام کران۔ شریعتن ووٚن مردن چشمن حفاظت، پننٮ۪ن کنن حفاظت، پننہِ زبٲنۍ حفاظت، پننِس دلس حفاظت۔ اور ہُمن آو وننہٕ تعلیٖم، وقرن فی بیوتکن، اے اُمت چو خواتینو، أنٛدرن کن روٗزِو، چار دیوٲری منٛز روٗزِو، نٮ۪بر نیٖرزیو نہٕ کینٛہہ۔ ضروٗرتن، حاجتن، شدیٖد مجبوٗری وِزِ اگر نٮ۪بر چھُ نیرُن، تیٚلہِ ہسا چھُ پنُن تمام جسم ڈانپُن۔ کٲنٛسہِ مردس گژھِ نہٕ خیال تہِ گژھُن، یہِ چھا جوان بیٹی کِنہٕ یہِ چھِ اکھ عمر رسیٖد خاتوٗن۔ تتھ لباسس منٛز نیٖرزیو، کلام تہِ کیُتھ کٔرِو، فلا تخضعن بالقول، کلام تہِ چھُ سخت کرُن، لہجس منٛز چھُ تھوڑا ترٛۄشر پٲدٕ کرُن، یعنی پنُن لہجہٕ چھُ سخت پہم بناوُن۔ ترُش لہجہٕ چھُ اختیار کٔرِتھ کٲنٛسہِ مردس سۭتۍ مجبوٗرن کلام کرُن اور من ورائے حجاب، سُہ تہِ پردس پٔتۍ کِنۍ۔ یعنی یورٕ تہِ آیہِ سارے وتہٕ بنٛد کرنہٕ، یورٕ تہِ آیہِ سارے وتہٕ بنٛد کرنہٕ۔ اگر وۄنۍ یِمو تمام رُکاوٹو باوجوٗد کانٛہہ انسان گۄناہ تہٕ خطا کرِ، تہٕ واقعی چھُ سمجھ یِوان أمِس گژھِ امہِ کھۄتہٕ تہِ بھیانک سزا۔ أمِس چھُ معلوم شاید کامیٲبی چھِ سِکِن ٹایٹس منٛز۔ تٔمِس چھُ معلوم شاید سٹیجس پٮ۪ٹھ نژنہٕ سۭتۍ چھُ عزت میلان۔ نوجوان بچی ڈسکو ڈانس یِوان کرناونہٕ، کٕمو کرنایہِ، تۄہہِ چھُ سارنٕے معلوم، اتھ پٮ۪ٹھ چھُنہٕ مےٚ باران زیادٕ بولُن کینٛہہ۔ سارنٕے چھُ معلوم، بالکل پوٗرٕ پالیسی سان چھِ نژناونہٕ یِوان۔ یہِ پینٹ شرٹ، یہِ طریٖق وغیرہ وغیرہ، یہِ سورُے تمام خواتین، اُمت چہِ خواتین گژھن گرو نٮ۪بر نیرنہِ اور سُے طرز گژھِ اختیار کرنہِ، یِم مغربچو تِمو بے حیا خواتینو اختیار کوٚرمُت چھُ۔ یِہوٚے چھِ تمام بے دیٖنن ہٕنٛز چاہت تہٕ مرضی۔ اور امہِ سۭتۍ کانٛہہ نوجوان صحیح سالم روزِ نہٕ کینٛہہ۔ اتھ حالس منٛز أسۍ کانٛہہ بیٹی صحیح سلامت ہٮ۪کو نہٕ تھٲیِتھ۔ امہِ خٲطرٕ کوٚر مےٚ عرض کہِ طریٖق چھِ اسلامن بیان کٔرمٕتۍ۔ بہرحال، ییٚمِس چاہت آسہِ، سُہ ہیٚکہِ یِم طریٖق اختیار پننِس علاقس منٛز۔ اگر افراد جمع گژھن، اگر علاقہٕ وٲلۍ جمع گژھن، تِم ہیٚکن کُنہِ نتہٕ کُنہِ حدس تامتھ روک تھام کٔرِتھ۔ کِتھ پٲٹھۍ گژھِ مولانا روک تھام؟ نا، یہِ حظ چھُ سورُے، یہِ حظ چھُ سُہ نارا یُس نہٕ ہٮ۪کو أسۍ ژھٮ۪ورٲیِتھ کینٛہہ۔ نہ، غلط چھُ۔ یہِ چھُ بالکل غلط۔ اگر انسان وٕنکیٚس تہِ کوٗشِش کرِ، وٕنکیٚس تہِ ہیٚکہِ نار بُجٲیِتھ۔ حضرت نبی پاک علیہ الصلوۃ والسلام ہٕنٛدِس مُقدس دورس منٛز یُس تبٲہی ٲس آمٕژ، سۄ تبٲہی ہیٚکہِ نہٕ عالمس منٛز کُنہِ ساتہٕ ٲسِتھ کینٛہہ۔ حضرت چھِ تتھ تبٲہی ختم نِوان کٔرِتھ۔ حضرت چھِ تتھ نارس ژھٮ۪وراوان، یُس نار ژھٮ۪نُک نعم و نشان تہِ اوس نہٕ ہٮ۪وان کینٛہہ، ناو تہِ اوس نہٕ ہٮ۪وان کینٛہہ۔ حضرت چھِ تٔتھۍ بے حیٲیی ختم نِوان کٔرِتھ۔ بخاری شریفس منٛز چھِ روایت کہِ خاتوٗن ٲس کران کٲم، سۄ ٲس پننِس گرس پٮ۪ٹھ جنڈٕ گاڑان، جنڈٕ تھاوان کھٲلِتھ۔ امیُک معنی گوٚو، ہر مردس چھُ میٲنِس گرس منٛز یِنس اجازت۔ پتہٕ 10 یی ہنا، 15 یی ہنا، 20 یی ہنا، 50 یی ہنا، 100 یی ہنا، کران ٲسۍ تِم پنٕنۍ چاہت پوٗرٕ تہٕ نیران ٲس۔ ییٚمہِ ساتہٕ تٔمِس حمل جننُک موقعہٕ اوس واتان، پتہٕ ٲس تِمن سارنٕے پننٮ۪ن دوستن بُلاوان سۄ۔ جمع ٲسۍ تِم گژھان، اولادس کُن ٲس اکھ نگاہ تراوان، ہُمن افرادن کُن ٲس اکھ نگاہ تراوان۔ ییٚمِس مردس کُن سۄ اشارٕ کرِ ہے، تٔمۍ سٕے مردس سۭتۍ اوس ییٚمِس لڑکہٕ سُنٛد نسب یِوان جوڑنہٕ۔ یہِ اوس قانوٗنن تتہِ اجازت، یہِ اوس نہٕ کانٛہہ عار تہٕ کانٛہہ شرم اتھ منٛز یِوان محسوٗس کرنہٕ کینٛہہ۔ تُہۍ ؤنۍتو، یہِ دور چھا وٕنکیٚس؟ یوٗت بگاڑ چھُنہٕ کینٛہہ، ییٖژ پستی چھنہٕ کینٛہہ، یوٗت حیا لُٹیو نہٕ وُنہِ یتھ قومس۔ کران چھِ، البتہ شرمہِ سانٕے کران چھِ، کھُلے عام تہِ کرن تہٕ البتہ یہِ حالت چھنہٕ کینٛہہ۔ یِژھ کنڈِشن چھنہٕ وُنہِ قومس وٲژمٕژ کینٛہہ، اتھ تبٲہی منٛز چھُنہٕ قوم مُبتلا کینٛہہ۔ تہٕ حضرت نبی پاک علیہ الصلوۃ والسلام چھُ أتھۍ دورس منٛز تشریف انان، یتھ دورس منٛز شراب تہِ عام اوس۔ کوٗتاہ عام اوس، تِم ٲسۍ نہٕ بچنٕے شراب ورٲے۔ تِم دِیَن پھکھ، مگر شراب ترٛاوِ ہن نہٕ کینٛہہ۔ اولاد زیٚیہِ ہے تِمن، تی دِلداد ٲسۍ تِم شرابٕکۍ۔ اولاد اوس زٮ۪وان، أسۍ چھِ تہنیٖک کران، کٲنٛسہِ نیک فردٕ سُنٛد لعابِ دہن تٔمِس ٲسس منٛز ترٛاوان۔ تِم عربٕکۍ ٲسۍ کران کٲم، ییٚلہِ اولاد زیٚیہِ ہے تِمن، شراب قطرٕ جورٕ ٲسۍ گۄڈٕنٮ۪تھ پننِس اولادس ٲسس منٛز ٹپکاوان۔ تُہۍ ؤنۍ تو، یِم اولادس گۄڈٕنٮ۪تھ یہِ کٲم کرن، تِم کۭتیاہ دِلداد آسن شرابٕکۍ۔ قریش یُس مکہ شریفس منٛز قبیلہٕ اوس، تِمن ٲس کعبۃ اللہٕچ کُنٛز۔ سۄ کِتھ پٲٹھۍ آیہِ؟ امہِ برونٛٹھ ٲس أکِس قبیلہٕ وٲلِس اَتھِ سۄ کُنٛز کعبۃ اللہٕچ، سُہ اوس کُنٛزِ بردار کعبۃ اللہُک۔ تٔمِس گوٚو شراب ختم۔ پتہٕ اوس نہٕ اَتہِ آب تاب کینٛہہ، گوٚو قریش کِس أکِس نفرس، مےٚ دِ حظ اَتہِ شراب بوتلہ۔ تٔمۍ دوٚپُس، ہے، شراب بوتل نہٕ کینٛہہ، شراب مٹکہٕ دِمے بہٕ، البتہ أکِس شرطس پٮ۪ٹھ، کعبۃ اللہٕچ کُنٛز چھے مےٚ اَمہِ بدلہٕ حوالہٕ کرٕنۍ۔ سُہ نالایق چھُ کعبٕچ کُنٛز حوالہٕ کران، شراب مٹکہٕ چھُ تَمہِ بدلہٕ رٹان۔ یعنی یوٗت بگاڑ اوس، تُہۍ ؤنۍ تو، یوٗت بگاڑ چھا؟ عام چھُ شراب، ڈرگس چھُ واریاہ زیادٕ عام۔ البتہ مےٚ چھُ عرض کرُن، یوٗت بگاڑ چھُنہٕ کینٛہہ۔ تتھ منٛز چھِ تنے تنہا أتھۍ قومس منٛز یِمنٕے حالاتن منٛز تشریف انان حضرت رسول پاک علیہ الصلوۃ۔ قرآن پاک چھُ مختصراً بیان کران، ظہر الفساد فی البر والبحر، کہِ نہ اوس خشکی فساد نِش بٔچِتھ اور نہ اوس تری فساد نِش بٔچِتھ۔ سورُے تمام قوم اوس فسادس منٛز مبتلا۔ اور یِم فسادٕچ یۄس اعلیٰ انتہا آسہِ، أتھۍ انتہاہس پٮ۪ٹھ اوس تَمہِ ساتہٕ دُنیا ووتمُت۔ أتھۍ درمیان تشریف نبی پاک علیہ الصلوۃ والسلامو، تِمو کوٚر اکھ محنت اکھ، اکھ کٲم کٔر نبی پاک علیہ الصلوۃ والسلامو، اکھ کوڑن تہٕ اکھ بے قرٲری ٲس حضرت نبی پاک علیہ الصلوۃ والسلامن، یِم بے حیا باحیا کِتھ پٲٹھۍ بنن، یِم شرٲبی امہِ شراب نِش چھُٹکار کِتھ پٲٹھۍ لبن۔ بس حضرتو چھِ دِل و جان سان محنت کٔرمٕژ۔ تہٕ یُس حضرتو پتہٕ قوم تیار کوٚر، اگر وٕنکیٚس عربس کُن نظر ترٛاوو، تہٕ وٕنکیٚس تہِ چھِ تِم انوارات تہٕ تِم برکات تتہِ موجود۔ 1450 ؤری بیٖتے۔ تُہۍ ؤنۍتو پانے، ییٚمہِ ساتہٕ پانہٕ خۄد تشریف فرما آسن اتھ عربس منٛز نبی پاک علیہ الصلوۃ والسلام، تمہِ ساتہٕ کٕم انوارات تہٕ کٕم نورانیت آسن، تِم کیٛاہ افراد گٔے تیار نبی پاک علیہ الصلوۃ والسلام؟ اعلان کوٚرُکھ، "ان الشیطان قد یئس"، بے شک گوٚو شیطان مایوس، "ان یعبد فی جزیرۃ العرب"، وۄنۍ یِیَس نہٕ تا قیامت تامتھ یتھ جزیرۃ العربس منٛز پوٗجا کرنہٕ کینٛہہ۔ وۄنۍ شیطان سُنٛد چلہِ نہٕ ییٚتہِ کینٛہہ۔ کیٛاہ کیٛاہ چیٖز اوس؟ کوڑن ٲس، فکر ٲس، لگن ٲس نبی پاک علیہ الصلوۃ والسلامن، یہِ اُمت گٔیے آباد۔ اکھ صاحب، اکھ شخصیت چھِ محنت کران، پتہٕ چھِ صحابہ کرامن تیار کران۔ صحابہ چھُ سُے طرز اختیار کٔرِتھ دُنیا والٮ۪ن بیہودگیو نِش آزاد نِوان کٔرِتھ، گۄناہو نِش آزاد نِوان کٔرِتھ۔ یِمن علاقن منٛز صحابہ کرام وٲتۍ، تِمن علاقن کُن اگر وٕنکیٚس تہِ نگاہ ترٛاوان، وٕنکیٚس تہِ چھِ تِم انوارات تہٕ تِم سۄ نورانیت موجود۔ وجہ کیٛاہ اوس؟ اکھ محنت آیہِ کرنہٕ۔ یِم بیدار حضرات چھِ، تِمن چھُنہٕ خٲلی کرٛٮ۪کَے یوت دِنہِ کینٛہہ۔ تِمن چھُنہٕ یُتُے یوت وَنُن کہِ نہ حظ بے حیٲیی، مولانا نہ حظ بے شرمی، فلٲنی جایہِ گوٚو یہِ، فلٲنی جایہِ گوٚو یہِ، فلٲنی یونیورسٹی منٛز، فلٲنی کالجس منٛز، فلٲنی کوچنگ سینٹرس منٛز، فلٲنی جایہِ چھُ یہِ گژھان۔ امہِ سۭتۍ گژھِ نہٕ یہِ بے حیٲیی ختم۔ یہِ چھُ مٲدانس منٛز وۄتھُن، محنت کرٕنۍ، فرد فرد جوڑُن۔ نبی پاک علیہ الصلوۃ والسلامو کیٛاہ کوٚر؟ حضرت خدیجہ جمع، حضرت ابابکر صدیق جمع، حضرت علی المرتضیٰ جمع، حضرت زید بن حارثہ جمع۔ پتہٕ آیہِ تِم سمجھاونہٕ۔ ابو بکر صدیق چھُ محنت کران، حضرت عثمان غنیَس چھِ تیار کران، حضرت عمرو بن العاص رضی اللہ عنہ چھِ تیار کران، زبیر بن عوامس چھِ جمع کران۔ یِتھے پٲٹھۍ چھِ حضرت صدیق اکبر محنت کران۔ امہِ پتہٕ چھُ حضرت علی بوٚڑ گژھان رضی اللہ عنہ، تِم چھِ محنت کران۔ حضرت خدیجہ چھِ پنٕنۍ پٲٹھۍ محنت کران، یعنی مٲدانس منٛز ؤتھۍ تِم صحابہ کرام۔ تِمو لوگ نہٕ خٲلی شکایت کرنہِ کینٛہہ، یا مسلہٕ چھُ، یا خٲمی چھِ، یا کوتٲہی چھِ، یا گۄناہ چھُ۔ گۄناہ کیو تذکرو سۭتۍ یِم گۄناہ دوٗر گژھن وٲلۍ چھِنہٕ کینٛہہ۔ سمجھ آو؟ تُہۍ چھا نوجوان میٲنۍ سمجھان؟ اَسہِ ٲسۍ حضرت مفتی فیض الوحید صٲب فرماوان، ییٚلہِ گۄناہ چھُ ختم آسُن کرُن، تیٚلہِ چھُ گُنہٕ کٮ۪ن وادیَن منٛز چھِلاو پٮ۪وان لگاوٕنۍ۔ یوٚتام نہٕ اِنسان توٚت گژھِ، مذمت کرنہٕ سۭتۍ چھُنہٕ کِہیٖنۍ گژھان۔ یَتھ قومَس چھُ مزید بڑاو میلان اَمہِ سۭتۍ۔ تِم افراد یِم مبتلا چھِ، تِم افراد یِم یِمن گۄناہن منٛز پھسیمٕتۍ چھِ، تِمن چھُ قریب گژھُن، تِم چھِ دردٕ سان سمجھاوٕنۍ، تِمن چھُ حیٲچ تعلیٖم دِنۍ، تِمن چھِ زندگی ہٕنٛز حقیٖقت سمجھاوٕنۍ۔ بہٕ ہٮ۪کہٕ قسم ہٲیِتھ کہِ یِم افراد مبتلا چھِ، تِمن چھُنہٕ پننہِ زندگی ہُنٛد مقصدٕے معلوٗم، تِمن چھُنہٕ آخرتُک اتا پتا تہِ کِہیٖنۍ۔ اس لیے کہِ والدینو کوٚر سٮ۪ٹھاہ ظُلم یتھ قومس سۭتۍ، یتھ نسلِ نوس سۭتۍ، کہِ یِم گٔے بِچٲرۍ بولنس لایق، سمجھنس لایق، تِمن آو اکھ بستہٕ پٔتۍ کِنۍ لگاونہٕ اور آیہِ تِم یہوٗدٮ۪ن تہٕ نصرانٮ۪ن ہٕنٛز پالیسین منٛز دٲخل کرنہٕ، سکوٗلن منٛز دٲخل کرنہٕ۔ تٔمِس قرآنُک اتا پتا آو نہٕ دِنہٕ کینٛہہ، تٔمِس آخرتُک مُدعا تہٕ مقصد آو نہٕ سمجھاونہٕ کینٛہہ، سُہ جنتس متعلق آگاہ آو نہٕ کرنہٕ کینٛہہ، تٔمِس حیٲچ، تٔمِس پاک دامنی ہٕنٛز اور تٔمِس عفتٕچ تعلیٖم میلے نہٕ کینٛہہ۔ یِم چھِنہٕ مُجرِم زیادٕ کینٛہہ، ییٖتۍ مُجرِم یِہِنٛدۍ ذِمہٕ دار حضرات چھِ، چاہے سُہ والد صٲب چھا، چاہے سُہ برادر چھا، چاہے سُہ بدل کانٛہہ صٲب چھا، یِہِنٛدۍ ذِمہٕ دار چھِ اصل مُجرِم یِم قومٕکۍ۔ اس لیے پتہ تہِ گژھِ نہٕ آسُن، حیا کیٛاہ چیٖز گوٚو، جوٲنی کیٛاہ چیٖز چھِ، جنت کِتھ پٲٹھۍ میلان چھُ، ییٚلہِ نہٕ پَیی۔ نوجوان بیٹی چھُنہٕ معلوٗمٕے، تٔمِس چھُ معلوٗم شاید کامیٲبی چھِ سِکِن ٹایٹس منٛز۔ تٔمِس چھُ معلوٗم شاید سٹیجس پٮ۪ٹھ نژنہٕ سۭتۍ چھُ عزت میلان، اس لیے کہِ تٔمِس آیہِ یِمٕے نقشہِ برونٛٹھ کُن پیش کرنہٕ۔ صحیح چھا کِنہٕ غلط چھُ؟ اور آو تہِ آو نہٕ، ییٚمِس سُہ ٹاپ تگہِ نژُن، ییٚمِس ییٖژاہ ڈالہٕ تگن دِنہِ، ییٚمِس ییٖتۍ نخرٕ تگن ہاوٕنۍ، تٔمِس حظ دِمو گولڈ میڈل أسۍ۔ تٔمِس باسیو میٲنۍ منزل چھِ شاید یی۔ سۄ چھےٚ راتس تہِ آسان پریکٹس کران، دۄہس تہِ آسان پریکٹس کران۔ بلکہِ سۄ چھِ سکوٗلن باضٲبطہٕ گژھان پریکٹس کرنہِ۔ وجہ کہِ تٔمِس باسیو میٲنۍ منزل چھِ یِہے۔ اور ذمہ دار ظٲلمن تہِ ووٚن نہٕ تٔمِس کینٛہہ، بیٹی، یہِ چھُنہٕ چٲنۍ منزل کینٛہہ۔ چٲنۍ منزل چھَنہٕ یہِ کینٛہہ، چٲنۍ منزل چھِ بدل کانٛہہ چیٖز۔ چٲنۍ منزل چھِ آخرت، چٲنۍ منزل چھِ خۄداے سُنٛد رضا، چٲنۍ منزل چھِ پاک دامن زندگی، چٲنۍ منزل چھِ کامیٲبی فلٲنی چیٖز علاقس منٛز۔ دوٚپ مولوی صٲب، نوجوان پٮ۪ٹھ کٔرۍ زِ بیان۔ مےٚ دوٚپُس، کیٛاہ مسلہٕ چھُ؟ دوٚپ، بالی وُڈس منٛز گوٚو اکھ سِلیکٹ۔ کیٛاہ گوٚو؟ کتھ منٛز گوٚو؟ بالی وُڈس منٛز گوٚو سِلیکٹ۔ تہٕ یعنی تِم ٲسۍ بیدار نوجوان، تِمو دوٚپ، ییٚتہِ نہ حظ گٔژھ ریس لگٕنۍ وۄنۍ نوجوانن ہٕنٛز، تِم گژھن نہٕ وۄنۍ اتھ منٛز مُبتلا گژھٕنۍ کینٛہہ۔ چھُ واریاہن جاین، اکھ سٲتھی گٔیاو أکِس جایہِ بِچور کرکٹس منٛز شٲمِل، انٹرنیشنل پٕلیر بنیو سُہ۔ تہٕ پتہٕ ٲسۍ، تَنہٕ حظ گوٚو واریاہ کال۔ پتہٕ دوٚپ تِمو علاقہٕ والیو، دوٚپُکھ، سٲنۍ اولاد چھِنہٕ گرے اژان۔ اَسہِ دوٚپُکھ، کیٛازِ؟ دوٚپُکھ، یِم چھِ راتس تہِ گِنٛدان تہٕ دۄہس تہِ گِنٛدان۔ وجہ کیٛاہ؟ شاید أسۍ تہِ ما؟ یعنی ہاو آو نہٕ منزل، شاید یہِ کامیٲبی چھِ اتھ منٛز۔ اگر امت مسلمہٕکۍ ذمہ دار تِمن ہاوِہن نموٗنہٕ، تُہنٛز کامیٲبی چھِ یہِ کہِ بیٹی، یِتھ پٲٹھۍ حضرت فاطمہ گٔے کامیاب، ییٚمہِ طریٖقہٕ سۭتۍ گٔے کامیاب، ییٚمہِ چیٖز سۭتۍ گٔے کامیاب، تٔمِس منٛز ٲس یہِ کوالٹی، یہِ خوٗبی، یِم بُلندی، یِم اعمال، یہِ حیا، یہِ تقویٰ، یہِ پرہیزگٲری۔ بیٹی، چٲنۍ منزل تہِ چھِ یِہے۔ مگر نموٗنہٕ چھِنہٕ تِمن معلوٗم بِچارٮ۪ن کینٛہہ۔ مےٚ کوٚر عرض کہِ نموٗنہٕ چھِ تِمن یِمٕے، یا چھِ تِمو ایکٹرس وٕچھمٕژ، یا چھِ تِمو ڈسکو ڈانس وٕچھمُت، یا چھِ تِمن گولڈن نظر مدِ نظر برونٛٹھ کَنہِ۔ اَوَے چھِ ٹینسس منٛز پریکٹس، کرکٹس منٛز پریکٹس، کیٛاہ کیٛاہ چھِ کران۔ اتھ پٔتۍ کِنۍ کٕم بھیانک سٲزشہٕ چھِ اور کٕم، اللہ تعالیٰ کٔرِن رحم، تباہ کُن نتائج چھِ اتھ پٔتۍ کِنۍ۔ امت مسلمہ ہیٚکہِ نہٕ خیال تہِ کٔرِتھ تِمن تبٲہی۔ مگر أسۍ چھِنہٕ سمجھان کینٛہہ۔ والد صٲب چھُ خۄش آسان اگر کُنہِ ساتہٕ بیٹی سلور میڈل میلیو، سُہ کوٗتاہ لگہِ پتہٕ؟ خۄش آسان، مِٹھٲے چھِ یِوان بٲگراونہٕ، رشتہٕ دار بیوقوٗف تہِ چھِ یِوان، تِم تہِ چھِ اپریشیٹ کران، خوش آمدید کران کہِ تۄرٕ نیوٗ سانہِ بیٹی کٔرِتھ۔ وجہ کیٛاہ چھُ؟ مےٚ کوٚر عرض کہِ ذمہ دار چھِ تھوڑا بہت کوتاہ گٔمٕتۍ۔ اَمہِ چیٖز سۭتۍ گژھِ نہٕ یہِ چیٖز دوٗر کینٛہہ۔ اَتھ منٛز چھُ مٲدانَس منٛز پٮ۪وان وَسُن۔ یِم ذمہ دار چھِ، یِمن منزل سمجھ آے، یِمن زندگی ہُنٛد مقصد سمجھ آو، یِمو یِم اسلامٕچ حقانیت سمجھ، تِمن چھُ باقٕے تہِ بیدار کرٕنۍ۔ اگر نہٕ أسۍ بیدار کرو، تیٚلہِ چھِ یِمن تباہ کرن وٲلۍ واریاہ، اکوے نہٕ کینٛہہ، کرور بدی افراد اور بیٚیہِ واریاہ ذرایع چھِ یِمن نِش موجوٗد۔ میڈیا چھُ، موبایل چھِ، کٕم کٕم چیٖز چھِ، واریاہ افراد چھِ یِم یِمن تباہ کرنہٕ خٲطرٕ تیار چھِ۔ اس لیے چھُ اَسہِ محنت کرٕنۍ۔ گِنے چُنے افراد چھِ کٔژ تام آسان، تِم تہِ چھِ بالکل خاموشی سان بِہِتھ۔ پننٮ۪ن نمازن پٮ۪ٹھ چھُ والد صٲب مطمئن، نوجوان چھُ پننِس تقواہس پٮ۪ٹھ مطمئن۔ نہ، اللہ تعالیٰ کٔرِن رحم، یہِ گژھِ نہٕ پگاہ سٲنِس گرس منٛز تہِ یہِ تبٲہی دٲخل گژھٕنۍ۔ یتھ دورس منٛز ہیٚکہِ اکوے چیٖز انسانس گۄناہ نِش بچٲیِتھ، سُہ گوٚو خوفِ خداوندی، سُہ گوٚو حیا۔ با حیا انسان نہ چھُ نیبرٕ کنی گۄناہ کران، نہ چھُ أنٛدرٕ کنی گۄناہ کران۔ اس لیے کہ أمِس چھُ معلوم، یہِ چھُ زندگی امانت۔ سُہ چھُ تنہٲیین منٛز روٗزِتھ تہِ پروردگارس رٲضۍ کران۔ سُہ چھُ گُنہٕ کٮ۪ن وادیَن منٛز بِہِتھ تہِ پروردگارس رٲضۍ کران۔ اس لیے کہ حیا چھُ موجود تٔمِس۔ اور یہِ حیا چھُ واریاہ قۭمتی چیٖز، بلکہ حیا تہٕ ایمان، یوٗت سمجھِو، چھُ اکوے چیٖز۔ حضرتو فرموو نا، حیا چھُ یِوان اور ایمان تہِ آو أتھۍ سۭتۍ۔ حیا نیرِ، ایمان تہِ چھُ أتھۍ سۭتۍ نیران۔ اوا یِم تہِ دُنیاہس منٛز ساروی کھۄتہٕ بدتمیٖز افراد چھِ، تُہۍ ہیٚکِو نہٕ اکھ تہِ ہٲیِتھ یُس با ایمان آسہِ۔ یِم تہِ گۄناہ کران چھِ، یِمو تہِ گۄناہٕکۍ یِم اَڑٕ شروٗع کٔرۍ، اکھ انسان تہِ چھُنہٕ با ایمان۔ اس لیے کہ ایمانس سۭتۍ چھُ حیا ضروٗر آسان، ضروٗر چھُ حیا آسان۔ یِم تہِ خواتیٖن اسلام قبوٗل کران، امہِ برونٛٹھ ڈسکو کران، امہِ برونٛٹھ ٲسۍ ڈانس کران، امہِ برونٛٹھ ٲسۍ گۄنہٕکۍ کامہِ کران، ییٚمہِ ساتہٕ تِمن ایمان نصیب گژھان، ایمان نصیب گٔژھِتھ چھُ ہُمو چیٖزو نِش تِمن چھُٹکارٕ میلان۔ کیٛاہ چیٖز چھُ؟ ایمان چھُ یتھ حیاہس پانس سۭتۍ انان، پانس سۭتۍ چھُ حیا یِوان۔ یہِ چھُ ایمانس سۭتۍ لازم ملزوم یہِ چیٖز۔ خبر کۭتیاہ افراد، واریاہ افراد یِم گۄناہن منٛز آسان مبتلا، یِم بھیانک کامہِ کران، تِمن چھُ ایمان نصیب گژھان۔ تِم چھِ یِم تمام کامہِ ترٲیِتھ اکھ متقی، اکھ باحیا زندگی بسر نِوان کٔرِتھ۔ تُہۍ چھِو خبر کۭتیاہ معلوم، ہُمۍ حظ کوٚر ایمان قبوٗل، یہِ حظ اوس ڈسکو کران، أمۍ حظ ترٛوو۔ فلٲنی ہیٖروینہِ حظ کوٚر ایمان قبوٗل، یہِ حظ ٲس امہِ برونٛٹھ فِلمہٕ بناوان، أمۍ حظ ترٛوو۔ اس لیے کہ یہِ چھُ حیاس، ایمانس سۭتۍ چھُ حیا لٲزمی جُز۔ اور بیٚیہِ چھُ یہِ ایمانُک سُہ جُزا یُس نہٕ ایمان نِش جُدا گژھِ کینٛہہ۔ یۄس مےٚ روایت عرض کرے خطبس منٛز، تتھ منٛز فرموو نبی پاک علیہ الصلوۃ والسلامو، "الایمان بضع و سبعون شعبہ"۔ یتھ ایمانس چھِ 70 کھۄتہٕ زیادٕ شاخ۔ پتہٕ فرمووُکھ، افضل تریٖن شاخ چھِ ییٚمِچ قول لا الہ الا اللہ۔ لا الہ الا اللہُک اقرار کرُن، یعنی کلمہ طیبُک اقرار کرُن چھُ ایمانٕچ ساروی کھۄتہٕ اعلیٰ شاخ، اعلیٰ چوٹی۔ وادناها اماطۃ الاذی عن الطریق، ساروی کھۄتہٕ بٔنِم لۄکٕٹ شاخ گٔے ایمان وول تُلہِ تکلیف دہ چیٖز وتہِ پٮ۪ٹھ تھوٚد۔ شیٖشہٕ کھۄنٛڈ آسہِ تہٕ ہٹایہِ، فلٲنی چیٖز آسہِ تہٕ ہٹایہِ۔ تکلیف واتنایہِ نہٕ کٲنٛسہِ۔ یُس راہ گُزر آسہِ، تٔمِس گژھِ نہٕ ایمان وٲلۍ سٕنٛدِ ذٔریعہٕ تکلیف واتُن۔ البتہ یِم چیٖز روٗدۍ نہٕ وۄنۍ اَسہِ ایمان والٮ۪ن منٛز کینٛہہ۔ أسۍ چھِ ژھۄٹھ کڑان أنٛدرٕ، ترٛاوو وتن پٮ۪ٹھ۔ حقیٖقت چھِ یہِ، أنٛدرٕ یُس یہِ ژھۄٹھ آسان چھُ، نٮ۪بر کڑو۔ شیٖن آسہِ أنٛدرٕ، تعجب چھُ مےٚ گژھان، سُہ کتھ ترٛاوو؟ اوترٕ اوسُس بہٕ أکِس جایہِ پکان، دُکاندار چھُ دُکان پٮ۪ٹھ شیٖن تُلان تہٕ ترٛاوان چھُ وتہِ پٮ۪ٹھ حظ۔ یعنی عجیٖب، اللہ تعالیٰ کٔرِن رحم، چھِ اَسہِ واریاہ زیادٕ گِراوٹ آمٕژ۔ ایمان وول گژھِ نہٕ ستاوُن ایمان وٲلِس کینٛہہ۔ ایمان وول گژھِ نہٕ ایمان وٲلۍ سُنٛد ایذہُک تہٕ تکلیفُک باعث بنُن کینٛہہ۔ یِم گاڑِ وٲلۍ، یِم آز انسانس چھُ تیوٗت تکلیف واتان۔ سلام چھِ کٲنٛسہِ سۭتۍ کرٕنۍ، أتی سٮ۪مس وتہِ رُکاون گٲڑۍ تہٕ کرن سلام۔ یہِ چھُنہ تکلیفس منٛز یِوان کینٛہہ۔ یا تتٮ۪ن کرن پارک گٲڑۍ، ییٚتٮ۪ن نہٕ اجازتٕے چھُ، ییٚتٮ۪ن تکلیف واتہِ۔ یہِ تہِ چھُ، اللہ تعالیٰ کٔرِن رحم، یِم سومو ڈرائیور پکان آسن، یِم چھِ تتٮ۪ن سوارِ ترٛاوان یا سوارِ تُلان، ییٚتٮ۪ن واریاہ تکلیف واتہِ۔ ٹھیٖک چھُ، انس کُن رُکِو، ترٛاونٕچ تُلنٕچ چھِ مجبوٗری، البتہ تتھ جایہِ رُکو، یتھ جایہِ کٲنٛسہِ گُزرنس وٲلِس تکلیف واتہِ نہٕ کینٛہہ۔ پٔتِم گٲڑۍ تہِ گُزرِ آسٲنی سان، اگر کانٛہہ فرد آسہِ، سُہ تہِ ہیٚکہِ آسٲنی سان گُزرِتھ۔ ییٚتٮ۪ن اتھٕ دِیَن یِمن، أتۍ چھُ کھٹ کٔرِتھ گٲڑۍ یِوان کھڑا کرنہٕ۔ سۄ منٛزس چھا، سۄ اندس چھا، سۄ کیٛاہ چھا، پٔتۍ کِنۍ کٲنٛسہِ مجبوٗری چھا، امیُک چھُنہٕ ذرہ برابر تہِ خیال یِوان کرنہٕ کینٛہہ۔ اور یِم چھِ سٲری چیٖز ہیٚچھنٲومٕتۍ اسلامن، یہِ طریٖقہٕ ہیٚچھنو اسلامن۔ یہِ چھُ آز یِم اَسہِ ہاوان، یہِ حظ گوٚو رانگ پارکنگ، یہِ حظ گٔے ییٚتٮ۪ن رایٹ پارکنگ۔ یہِ چھُ آز دُنیا وٲلۍ ہیٚچھناوان۔ آز برونٛٹھ 1400 ؤری برونٛٹھ چھُ سمجھومُت نبی پاک علیہ الصلوۃ والسلام۔ صاف صاف فرمووُکھ صحابہ، وتن پٮ۪ٹھ ٲسۍزیو نہٕ بیٚہوان کینٛہہ۔ اگر کُنہِ ساتہٕ مجبوٗرن پیٚیہِ بِہُن، تتھ جایہِ بِہزیو، یتھ جایہِ کٲنٛسہِ گُزرن وٲلِس تکلیف گژھِ نہٕ کینٛہہ۔ اور بیٚیہِ کٔرۍزیو وتہِ ہُنٛد حق ادا تُہۍ۔ عرضا کرن، حضرت، وتہِ ہُنٛد حق کیٛاہ چھُ؟ فرمووُکھ، اگر کانٛہہ گُزرِ، سلام کٔرۍزیو تٔمِس۔ اگر کانٛہہ خاتوٗن یی، نگاہ بچٲیزیو، یِن تٔمِس کُن نگاہ تُلِو تُہۍ۔ اسلام چھُ امہِ کھۄتہٕ بڑٕ کر اسہِ تعلیٖم دِوان کہِ یِم گُزرن، تِمن احترام کرُن، تِمن عزت کرُن، نہ کہِ تکلیف واتناوُن تِمن۔ اس لیے چھِ یِم چیٖز اسہِ منٛز موجوٗد، یِم اسہِ واریاہ پست کران چھِ، واریاہ دوٗر چھِ دُنیا والٮ۪ن ایمان نِش کران۔ اللہ تعالیٰ چھُ پاک دامن بندٕ سٮ۪ٹھاہ محبوب تہٕ سٮ۪ٹھاہ آسٮ۪س نہ پسند۔ نٮ۪بر درٛاو أچھن تہِ حفاظت، نٮ۪بر درٛاو کنن تہِ حفاظت، نٮ۪بر درٛاو زبٲنۍ تہِ حفاظت۔ تنہٲیی منٛز چھُ شیطان چھُس یِوان، موبایل چھُ چندس، برونٛٹھ اوس پٮ۪وان گۄناہ کرنہِ گژھُن دوٗر، وٕچھنہِ گژھُن دوٗر، بازر گژھِ، آز چھُ سورُے دُنیہٕچ غلاظت اتھ منٛز موجوٗد۔ تمام دُنیہٕچ غلاظت، ییٚمہِ مُلکٕچ غلاظت وٕچھ، سۄ چھِ اتھ منٛز۔ شیطان آوُس، ہُہ کرو، یہِ کرو، اکھ وٕچھ، اکھ منظر وٕچھ، ہُمِس سۭتۍ کرو کتھ باتھ، ییٚمِس سۭتۍ کرو کتھ باتھ، تہٕ أمِس اوس نہٕ رُکاوٹ تہِ کٕہٕنۍ۔ موبایل کھُلایہِ تہٕ وٕچھِ ہا گندگی، موبایل چلایہِ تہٕ بوزِ ہا گندگی، یا کتھ باتھ تہِ ہیٚکہِ ہا کٲنٛسہِ سۭتۍ کٔرِتھ۔ اگر یہِ بچو یِمن حالتن منٛز، امیُک معنی گوٚو، أمِس چھُ سٮ۪ٹھاہ اللہ تعالیٰ سُنٛد خوف اور أمِس چھُ حیہُک مادٕ وٕنہِ زِندٕ، أمِس چھُ دِل وٕنہِ بیدار۔ تہٕ یِمن حالتن منٛز یُس نوجوان بچہِ، سٲری تمام گۄنہٕکۍ مواقع چھِ موجوٗد، امہِ باوجوٗد چھِ یہِ پنٕنۍ زندگی بچاوان۔ تُہۍ ؤنۍتو، پننِس پروردگارس کوٗت ٹوٹھ تہٕ محبوب آسہِ یہِ بندٕ؟ آسہِ ہا کِنہٕ کِہیٖنۍ؟ آسٮ۪س نہ محبوب؟ یُس انسان پننِس مٲلۍ سُنٛد مانہِ، سُہ چھُنہٕ مٲلِس سٕنٛز اکھ نافرمٲنی تہِ کران کینٛہہ۔ ابو جان، بیٹا جی ابو جی، بیٹا جی ابو جی، حاضر ہر وقتہٕ آسان۔ تُہۍ ؤنۍتو، تٔمِس والد صٲبس کوٗت ٹوٹھ چھُ پنُن اولاد آسان؟ سُہ چھُ تٔمۍ سُنٛد قسم کران، سُہ چھُ دیٖگر سوال، جٲیز چھا ناجٲیز چھا؟ قسم کران کٔمۍ سُنٛد؟ ہو، فلٲنی صٲبٕنۍ چھِ، فلٲنی سٕنٛدۍ درٕے چھِ۔ وجہ کیٛاہ؟ تٔمۍ چھُ آسان اولادن تیوٗت خۄش کوٚرمُت پنُن والد صٲب یا پنٕنۍ امی، تٔمِس چھُ اکھ محبتُک تعلق قٲیِم گژھان پننِس اولادس سۭتۍ۔ یِتھے پٲٹھۍ یُس ہر وِزِ پننِس رۄبس رٲضۍ کرِ، نٮ۪بر درٛاو چشمن حفاظت، اندر ترٛاو چشمن رٲچھ تہٕ دِلس تہِ رٲچھ، پروردگارس چھُ یہِ بندٕ سٮ۪ٹھاہ محبوب تہٕ سٮ۪ٹھاہ ٹوٹھ گژھان۔ اور ییٚمۍ ہر وقتہٕ قانوٗنِ خداوندی پھُٹرو، نٮ۪بر درٛاو تہٕ چشمہٕ استعمال، اندر ژاو تہٕ موبایل استعمال، یا کنن غلط استعمال کران، تہٕ أمِس بندس چھُنہٕ کانٛہہ ویلیو آسان خۄداے سٕنٛدٮ۪ن نگاہن منٛز کینٛہہ۔ یہِ چھُ بالکل گِران۔ اور امہِ حیا، مےٚ کوٚر عرض، ختم گژھنہٕ چھُ انسانس ایمان تہِ، اور ایمان وٲلِس چھُ اکھ تعلق ایمان ذٔریعہٕ پروردگار سۭتۍ آسان۔ امیُک معنی گوٚو، یہِ چھُ بالکل بے وقعت گژھان خۄداے سٕنٛدِس دربارس منٛز۔ أمِس چھُنہٕ کانٛہہ ویلیو تہٕ کانٛہہ مقام روزان کِہیٖنۍ تہِ۔ بالکل بے ویلیو چھُ گژھان۔ اس لیے چھُ انسانس یتھ مادس رٲچھ کرٕنۍ، یتھ حیاس رٲچھ کرٕنۍ۔ دپان، نہ حض مولانا، واریاہ مشکل چھُ۔ یتھ دورس منٛز بچُن چھُ واریاہ، مےٚ کوٚر عرض کہِ مشکل چھُ کُنہِ حدس تامتھ، البتہ ناممکن چھُنہٕ کینٛہہ۔ کُنہِ دورس منٛز چھُنہٕ ناممکن۔ حضرت نبی پاک علیہ الصلوۃ والسلام، حضرت صدیق اکبر رضی اللہ تعالیٰ عنہ یا صحابہ کرام، تِم کتھ دورس منٛز چھِ پنٕنۍ زندگی بچاوان؟ ناممکن چھُنہٕ کُنی دورس منٛز۔ اگر انسان قیامت کِس صبحس تام تہِ کھڑا گژھِ، دَپہِ، بہٕ کرا مکمل دیٖنس پٮ۪ٹھ عمل، بہٕ گُزارا باحیا زندگی، دُنیہُک کانٛہہ چیٖز بنہِ نہٕ تٔمِس رُکاوٹ۔ یتھ خطس منٛز ییٚلہِ گۄڈٕنیتھ اسلام دٲخل گوٚو، سُہ گوٚو ہندوستان کِس أکِس صوبس منٛز۔ اگر کٲنٛسہِ یاد چھُ ناو تہٕ مےٚ ؤنۍ تہِ۔ آ، کیریلاہس منٛز گوٚو۔ گۄڈٕنیتھ چھُ تورٕ اسلام دٲخل گژھان۔ محمد بن قاسم علیہ رحمہ چھُنہٕ گۄڈٕنیتھ یور آمٕتۍ کینٛہہ۔ گۄڈٕنیتھ چھِ کینٛہہ تُجار آمٕتۍ یور، کینٛہہ تاجر حضرات، تِمو کٔر تجارت کیریلاہس منٛز۔ آیہِ تِم تجارتٕکۍ غرضہٕ۔ البتہ ییٚلہِ کیریلا وٲلۍ تِہنٛز صداقت، تِہنٛز دیانت، تِہنٛز پاک دامنی، چانہِ چشمن ہٕنٛز حفاظت وٕچھان چھِ، تِمو دوٚپ، نہ، تجارتس سۭتۍ کرو أسۍ بیٛاکھ تجارت تہِ۔ تُہُنٛد کیٛاہ حض مذہب؟ أسۍ حض چھِ مذہب اسلامٕکۍ پیروکار۔ أسۍ چھِ حضرت نبی علیہ الصلوۃ والسلام اُمتی۔ تیٚلہِ ہیٚچھنٲیتو اَسہِ تہِ یہِ کلمہٕ۔ سمجھ آو؟ أسۍ چھِنہٕ خٲلی تُہُنٛد مالٕے یوت رَٹُن کینٛہہ، اَسہِ چھُ تُہُنٛد مذہب تہِ قبوٗل کرُن۔ یہِ زندگی ٲس۔ تہٕ آز چھُ غٲر دوٗر گژھان، وجہ کیٛاہ؟ دَپان، ہے، مُسلمان سٕنٛز زندگی چھِ یِژھ، مُسلمان سٕنٛز زندگی چھِ ہُژھ۔ نٮ۪برٕ کران فون، واریاہ لَٹہِ کرنو جوٚمہِ والیو فون، دوٚپُکھ، نہ حض، مُسلمانو نہٕ کینٛہہ، غٲرو تعجب گژھِ اَسہِ۔ دوٚپُکھ، یِمن دٔپۍتو کٔشیٖرِ والٮ۪ن اَتہِ، یِم بیٹی ویٹی تھٲیِکھ أتی، یِمو نی سانہِ بیٹی تہِ خراب ییٚتہِ کٔرِتھ۔ کٕمو ووٚن حض؟ یعنی اگر مُسلمان بیٹی کُنہِ جایہِ گژھِ ہے، سۄ گژھِ ہے عفتُک درس دیُن تِمن۔ اے دُنیہچو خواتیٖنو، زندگی گُزارنُک سلیٖقہٕ ہیٚچھناوو أسۍ، پکنُک سلیٖقہٕ ہیٚچھناوو أسۍ، کتھ باتھ کرنُک سلیٖقہٕ ہیٚچھناوو أسۍ۔ مگر افسوس یتھ سٲنِس قومس، غٲر ونان یِم پننہِ بیٹی تھٲیِکھ أنٛدرٕ کنہِ، یِمو نی سانہِ بیٹی تباہ تہٕ برباد کٔرِتھ۔ وجہ کیٛاہ چھُ؟ مےٚ کوٚر عرض کہِ والد صٲب چھُنہٕ ٹس سے مس گوٚمُت کینٛہہ، یا ذمہ دار چھِنہٕ پنٕنۍ ذمہ دٲری نِباونہٕ خٲطرٕ تیار کینٛہہ۔ تہٕ یہِ حیا پتہٕ فرمووُکھ کہِ ادنا یہِ شاخ چھِ، سُہ ہسا گوٚو کانٛہہ تکلیف دہ چیٖز وتہِ پٮ۪ٹھ تھوٚد تُلُن۔ پتہٕ فرموو حضرت الگ، "والحیاء شعبۃ من الایمان"، حیا تہِ چھُ ایمانٕچ اکھ عظیٖم تریٖن شاخ۔ یہِ لفظ شعبۃ یُس چھُ، یہِ چھُ، اتھ چھِ ونان أسۍ تنوین تعظیم مولویت چہِ زبٲنۍ منٛز۔ امیُک معنی گوٚو عظیٖم تریٖن شاخ چھِ حیا تہِ ایٖمانُک۔ یہِ آو الگ بیان کرنہٕ۔ وجہ کیٛاہ؟ یہِ چھَنہٕ لۄکٕٹ شاخہ کینٛہہ، یہِ چھُ عظیٖم تریٖن حصہٕ اسلامُک، یہِ چھُ عظیٖم تریٖن حصہٕ ایٖمانُک۔ اس لیے چھُ انسانس اتھ حیاس رٲچھ تہٕ حفاظت، اور بیٚیہِ چھِ اتھ واریاہ فوٲیِد تہِ۔ باحیا زندگی گُزارنس چھِ واریاہ فوٲیِد۔ گۄڈٕنیُک چیٖز، دُعا چھُ پروردگار قبوٗل کران، چُٹکِیَن منٛز چھُ قبوٗل گژھان۔ باحیا سٕنٛدۍ دُعا قبوٗل گژھن نہٕ کینٛہہ، یہِ چھُ نامُمکِن۔ باحیا سٕنٛدۍ دُعا چھِ انسان چُٹکِیَن منٛز اللہ تعالیٰ قبوٗل کران۔ بلکہِ یوں ونو کہِ باحیا چھُ مستجاب الدعوات ونان۔ أمِس چھُ اللہ تعالیٰ یہِ مقام عطا کران، یۄس پُکار لگایہِ پروردگار چھُ سۄ پُکار قبوٗل۔ علاقہٕ وٲلۍ کرن مشورٕ، اَسہِ چھُنہٕ اور بدل کُنہِ سکوٗلس تہٕ کالجس منٛز پننہِ بیٹی سوزنہِ کینٛہہ، ییٚتی اکھ سکوٗل کرو أسۍ قٲیِم، ییٚتہِ خالصتاً سانہِ بیٹی پرن۔ 10تھس تام، TDCیس تام کرو اکھ سکوٗل اکھ قٲیِم، علاقہٕ چہِ بچی ہیٚکن بٔچِتھ۔ مےٚ کوٚر عرض، اگر أسۍ کھڑا گژھو، أسۍ ہٮ۪کو کُنہِ حدس تامتھ یہِ کٲم کٔرِتھ، ہٮ۪کو نا؟ مگر ییٚلہِ نہٕ چھُنہ وَنان، "تو ہی نہ چاہے تو بہانے ہزار۔" اگر أسی یژھو نہٕ کینٛہہ، تیٚلہِ چھِ بہانہٕ واریاہ، نہ حض موقعے نہ حض چھُ میلان، نہ حض یہِ نہ حض ہٮ۪کو ژھٮ۪ورٲیِتھ، نہ حض یہِ نہ حض مِٹی مولانا۔ نہ، اگر کھڑا گژھو، أسۍ ہٮ۪کو کٔژَن تام ؤرِیَن منٛز یہِ سورُے نار ختم کٔرِتھ اور تمام علاقہٕ نوٗرٕ سۭتۍ بٔرِتھ، تقویٰ پرہیزگٲری سۭتۍ بٔچِتھ۔ اللہ تعالیٰ کٔرِنۍ سارنٕے آباد تہٕ یِم کلمات کٔرِنۍ قبوٗل۔ مختصر دعا کرو۔ الحمد لله رب العالمين، والعاقبة للمتقين، الصلاة والسلام على سيد الأنبياء والمرسلين، وعلى ملائكتك المقربين، وعلى عبادك الصالحين، وعلى أهل طاعتك أجمعين، برحمتك يا أرحم الراحمين. برحمتك يا أرحم الراحمين. يا حنان يا منان، يا حنان يا منان، يا بديع السماوات والأرض، اغفر لنا ذنوبنا وكفر عنا سيئاتنا وتوفنا مع الأبرار. اللهم إنا نسألك العفو والعافية في الدنيا والآخرة، نسألك العفو والعافية في الدنيا والآخرة. اللهم حبب إلينا الإيمان وزينه في قلوبنا وكره إلينا الكفر والفسوق والعصيان. اللهم اجعلنا من الراشدين، اللهم اجعلنا من الراشدين، اللهم اجعلنا من الراشدين. ربنا لا تقتلنا بغضبك ولا تهلكنا بعذابك، وعافنا قبل ذلك، وعافنا قبل ذلك. اللهم لا تحرمنا بسوء أعمالنا، اللهم لا تحرمنا بسوء أعمالنا، ولا تسلط علي من لا يرحمنا، ولا تسلط علي من لا يرحمنا. اللهم إنا نسألك الهدى والتقى والعفاف والغنى. اللهم آت نفوسنا تقواها وزكها أنت خير من زكاها، أنت وليها ومولاها، أنت وليها ومولاها. اللهم واقيتنا كواقية الولي، اللهم واقيتنا كواقية الولي، اللهم واقيتنا كواقية الولي. ربنا اصرف عنا عذاب جهنم إن عذابها كان غراما. ربنا اصرف عنا عذاب جهنم إن عذابها كان غراما. إنها ساءت مستقرا ومقاما، إنها ساءت مستقرا ومقاما. يا الله يا رحمن يا رحيم، يا خالقنا ويا مالكنا ويا رازقنا، اغفر لنا ذنوبنا وكفر عنا سيئاتنا وتوفنا مع الأبرار، وتوفنا مع الأبرار، وتوفنا مع الأبرار. يا حي يا قيوم برحمتك أستغيث، أصلح لنا شأننا كله ولا تكلنا إلى أنفسنا طرفة عين، ولا تكلنا إلى أنفسنا طرفة عين. إلهي عبدك المعاصي أتاك مقرا بالذنوب وقد دعاك، فإن تغفر فأنت لذاك أهل، وإن تطرد فمن يرحم سواك، وإن تطرد فمن يرحم سواك. یا اللہ، سٮ۪ٹھاہ گۄناہ گار، سٮ۪ٹھاہ خطا کار، سٮ۪ٹھاہ مُجرِم چھِ یا اللہ۔ باغیانہ زندگی گُزٲرِتھ آے، مُجرِمانہ زندگی گُزٲرِتھ آے۔ یا اللہ، مُجرِمن ہٕنٛز جماعت چھِ أسۍ۔ أسۍ چھِنہٕ وفادار کینٛہہ مولا، اَسہِ کٔر پوٗرٕ زندگی چٲنۍ بے وفٲیی، اَسہِ کٔر پوٗرٕ زندگی چٲنۍ نافرمٲنی۔ گۄناہ گارن ہٕنٛز جماعت چھِ یا اللہ، مُجرِمن ہٕنٛز جماعت چھِ یا اللہ، چانٮ۪ن نالایق بنٛدن ہٕنٛز جماعت چھِ۔ أسۍ چھِ پننہِ نالایقی پٮ۪ٹھ سٮ۪ٹھاہ شرمِندٕ، پننٮ۪ن گۄناہن پٮ۪ٹھ سٮ۪ٹھاہ شرمِندٕ۔ یا اللہ، اَسہِ بوٗز چٲنِس حبیٖبَس نِش، ژٕ چھُکھ سٮ۪ٹھاہ رحم کرن وول۔ گۄناہ گار تہِ معٲفی منٛگی، تٔمِس تہِ چھُکھ معاف کران۔ خطا کار تہِ معٲفی منٛگی، تٔمِس تہِ چھُکھ معاف کران۔ بُجرس منٛز تہِ نافرمانی، یا اللہ، یہِ کرِ زارٕ پار، تٔمِس بُڈس تہِ چھُکھ معاف کران۔ أسۍ چھِ سٲری مُجرِم، یا اللہ، أسۍ چھِنہٕ نیکوکار کینٛہہ۔ یا اللہ، نیکوکار کینٛہہ، نیکی ہُنٛد نامو نِشان چھُنہٕ زندگین منٛز موٗجوٗد۔ پننٮ۪ن زندگین کُن چھِ نگاہ دوڑاوان۔ یا اللہ، تلاش چھِ کران، کانٛہہ نیکی چھَنہٕ میلان کینٛہہ، یۄس چٲنِس دربارس منٛز پیش کرہا۔ یا اللہ، ہُم عفت وٲلۍ کرے پنٕنۍ عفت پیش۔ یا اللہ، ہُم مٲلِس ماجہِ ہٕنٛدۍ فرما بردارن کرے پنٕنۍ، یا اللہ، فرما بردٲری پیش۔ یا اللہ، اَسہِ چھُنہٕ کِہیٖنۍ، یا اللہ، ییٚتہِ چھُ گۄنہٕے گۄناہ، خطہٕے خطا، نافرمٲنی نافرمٲنی۔ زندگی کُن چھِ نگاہ دوڑاوان، اَسہِ چھِ چشم تہِ، یا اللہ، گۄناہن منٛز مُبتلا، زبان تہِ چھِ گۄناہن منٛز ڈوٗبیمٕژ، کن تہِ چھِ گۄناہ سۭتۍ خراب گٔمٕتۍ۔ یہِ سورُے وجوٗد چھُ گۄناہن منٛز لد پد۔ یا اللہ، مگر نااُمید چھِنہٕ أسۍ ژےٚ نِش کینٛہہ، نااُمید چھِنہٕ کینٛہہ۔ یا اللہ، سٮ۪ٹھاہ اُمیدوار چھِ، یا اللہ، سٮ۪ٹھاہ اُمیدوار چھِ، سٮ۪ٹھاہ آش چھِ چانہِ رحمتٕچ۔ یا اللہ، دستگیری کر مولا، اَسہِ سارنٕے کر معاف، اَسہِ سارنٕے کر معاف، اَسہِ سارنٕے کر معاف۔ ژےٚ ورٲے کٔمِس منٛگو معٲفی، یا اللہ؟ مُجرِم چھِنا أسۍ چٲنی، أسۍ آیے ژےٚ معٲفی منٛگنہِ۔ بغاوت کٔر چٲنی، أسۍ چھِ ژےٚ زارٕ پار کران۔ ژٕ چھُکھ روشن مولا، معلوم چھُ اَسہِ سارنٕے۔ یہِ کائناتُک ذرٕ ذرٕ چھُ گوٲہی دِوان، آسمانُک زٔمیٖن چھُ گوٲہی دِوان۔ مگر مولا، اَسہِ مہ روش ژٕ کہِ اَسہِ کُس چھُ ژےٚ سوا؟ ژےٚ چھُے نا اُمتٕکۍ حالات معلوم۔ یۄس یا اللہ چٲنۍ حبیٖبن یہِ اُمت پننہِ خوٗنہٕ سۭتۍ چھینچایہِ، سۄ چھِ ڈسکو ڈانسن منٛز مُبتلا، سۄ چھِ شرابس منٛز مُبتلا۔ یا اللہ، تِمنٕے یتھ اُمتس منٛز چھِ یا اللہ بدکٲری ہٕنٛدۍ اڈٕ آمٕتۍ قٲیِم کرنہٕ۔ اَسہِ چھِ سٲری مسلط گٔمٕتۍ مولا، سٲری یا اللہ ظُلم چھُ اَسہِ۔ نوجوانن، نوجوٲنی آیہِ غلط کٲری لاگنہٕ۔ نوجوان خواتین آیہِ ڈسکو ڈانس کرناونہٕ مولا۔ اُمت چھِ سٮ۪ٹھاہ بھیانک حالتن منٛز مُبتلا۔ اُمت چھِ سٮ۪ٹھاہ پستین منٛز مولا۔ کانٛہہ پرسانہِ حال چھُنہٕ یتھ اُمتس۔ یا اللہ، ساروی کھۄتہٕ کمزور تریٖن قوم چھُ آز مُسلمان تصور یِوان کرنہٕ۔ یا اللہ، ساروی کھۄتہٕ حقیٖر تریٖن قوم چھُ مُسلمان یِوان تصور کرنہٕ۔ اَسہِ کر سارنٕے رحم مولا، اَسہِ کر سارنٕے محب رحم۔ ژٕ مہ مٔشراو اَسہِ مولا، ژٕ مہ روش اَسہِ مولا۔ اَسہِ چھُنہٕ ژےٚ سوا کٕہٕنۍ۔ لایَن وٲلۍ چھِ واریاہ، ستاوَن وٲلۍ چھِ واریاہ، گۄناہَن منٛز لگاوَن وٲلۍ چھِ واریاہ۔ اَسہِ چھُنہٕ سنبھالَن وول کٕہٕنۍ، اَسہِ چھُنہٕ بہلاوَن وول کٕہٕنۍ۔ ژٕ بہلاو پانے یَتھ اُمتس مولا، یَتھ اُمتس کر پانے رٲچھ، سٲنِس ایٖمانس کر رٲچھ، سانٮ۪ن زندگین کر رٲچھ، سانٮ۪ن جوٲنین کر رٲچھ، نوجوان خواتیٖنن کر رٲچھ۔ مولا، یہِ کٔشیٖر، یا اللہ، ییٚتہِ حیاہٕے حیا اوس ژۄپٲرۍ، ییٚتہِ پاک دامنی ٲس مولا۔ ییٚتہِ چھِ خواتیٖن مولا، تِمن اوس پردٕ، تِمن اوس حیا۔ آز چھُنہٕ کُنہِ جایہِ أتھۍ یِوان کینٛہہ۔ یُتھ نہٕ نوٚگ نگاہ دوڑاو، یا اللہ، گُنہٕے گُناہ چھِ أتھۍ یِوان۔ یہِ چھِ پیٖر والہِ ہٕنٛز داستان مولا۔ یۄس شیخ العالمٕنۍ وادی چھِ، یۄس حضرت ہمدانی سٕنٛز وادی چھِ، یۄس بلبل شاہ صٲبٕنۍ وادی چھِ، یۄس اولیاہن ہٕنٛز وادی چھِ، اتقیاہن ہٕنٛز وادی چھِ۔ یا اللہ، یتھ کر بیٚیہِ پیٖرگی عطا، یتھ کر بیٚیہِ تقویٰ عطا، یتھ کر نوجوان کر یا اللہ دیندٲری عطا، تقویٰ کر عطا، تقویٰ کر عطا۔ یِم پالسی اَسہِ خلاف یِوان چلاونہٕ، تِم کرُکھ ناکام۔ یا اللہ، تِم کرُکھ ناکام۔ ییٚتہِ کٮ۪ن نوجوانن کر ایمان عطا، ییٚتہِ ایمانس کر سلامتی عطا۔ یا اللہ، بٔڑ بار پوٗنٛجی چھِ اَسہِ یِہوٚے۔ یا اللہ، پوٗنٛجی سانہِ کر رٲچھ۔ یا اللہ، ایمانس پٮ۪ٹھٕے کر سون خاتمہ۔ سجدٕ کِس حالس منٛز کٔرۍزِ موت اَسہِ عطا۔ یا اللہ، کلمہٕ پران پران کٔرۍزِ موت عطا۔ پننہِ رضہٕ کٔرۍزِ موت عطا۔ اَسہِ گژھو نہٕ مُجرمن ہٕنٛدۍ پٲٹھۍ گٔنڈِتھ یِنۍ اننہٕ کینٛہہ، مولا۔ اَسہِ گژھِ خوشی ہٕنٛز حاضری نصیب گژھٕنۍ۔ تَمہِ ساتہٕ گژھِ سانہِ خٲطرٕ اعلان گژھُن، یا ایتها النفس المطمئنہ، اے اطمینان والہِ روح، ارجعی الی ربک راضیۃ مرضیہ، وَل پننِس پروردگارس کُن، سُہ چھُے ژےٚ رٲضۍ، ژٕ چھُکھ تٔمِس رٲضۍ۔ فادخلی فی عبادی وادخلی جنتی، وَل گژھ جنتس منٛز دٲخل، وَل گژھ میانٮ۪ن ٹاٹھٮ۪ن بنٛدن منٛز دٲخل۔ یا اللہ، اَسہِ تہِ گوٚژھ یہِ اعلان گژھُن تَمہِ ساتہٕ۔ یا اللہ، اَسہِ تہِ گژھِ خوشی سان فرشتہٕ روح کڑٕنۍ، یا اللہ۔ اَسہِ تہِ گژھِ استقبال آسمانن پٮ۪ٹھ گژھُن۔ سٲنِس روحس تہِ گژھِ مُبارک بادی میلٕنۍ، یا اللہ۔ تِژھ زندگی کر عطا، تِژھ جوٲنی کر عطا، پاک چشمہٕ کر عطا، پاکیزہ دل کر عطا۔ یہِ دل اوس چانہِ محبت خٲطرٕ، چٲنِس محبوب سٕنٛدِ محبت خٲطرٕ۔ یتھ دلس منٛز چھِ گندگی، گندگی۔ مولا، اَسہِ کر پاک زندگی عطا، پاک جوٲنی کر عطا، پاک سونچ کر عطا، پاکیزہ اعمال کر عطا، گناہ نِش بچاو، بدکاری نِش بچاو، شراب نِش بچاو۔ یا اللہ، لڑکین ہٕنٛدِ فتنہٕ نِش بچاو، بچاو مولا، تہنٛدٮ۪ن حالن کر رحم مولا۔ یا اللہ، شیطٲنی شر نِش بچاو، شیطٲنی شر نِش بچاو، تمام پالسیو نِش بچاو۔ أسۍ چھِ سٮ۪ٹھاہ کمزور مولا۔ یا اللہ، اَسہِ کر پانے رٲچھ تہٕ حفاظت۔ واریاہ چھِ بٮ۪مار، تِمن کر شفا عطا۔ کُڑریو دادیو نِش بچاو، مہلک مرضو نِش بچاو، آفات و بلیاتو نِش بچاو۔ یا اللہ، کینسر ٹیومر نِش بچاو۔ اَسہِ چھُ اکھ ہمساے بٮ۪مار، مولا، تٔمِس کر شفا عطا، تٔمِس کر شفا عطا۔ یا اللہ، ڈاکٹر دپان أمِس چھُ مرض واریاہ خطرناک۔ یا اللہ، شفا کرُس عطا، شفا کرُس عطا۔ سارنٕے کر شفا عطا۔ أسۍ چھِ پانہٕ تہِ بٮ۪مار، روحن تہِ تہٕ جسمن تہِ۔ سٲنِس جسمس تہِ کر شفا عطا، سٲنِس روحس تہِ کر شفا عطا، سٲنِس ایمانس کر سلامتی عطا۔ یا اللہ، یتھ مجمس منٛز تہِ آسن واریاہ بٮ۪مار، تِمن تہِ کر شفا عطا۔ اڑٮ۪ن چھِ گرن منٛز بٮ۪مار دٲری، تِمن تہِ کر شفا عطا۔ واریاہ چھِ ہسپتال منٛز بٮ۪مار، تِم چھِ بسترن گٔمٕتۍ لٲرِتھ، مولا، تِمن کر شفا عطا۔ اَسہِ بچاو یِمو کُڑریو دادیو نِش۔ یا اللہ، بے روزگٲری نِش بچاو۔ یِم نوجوان کرُکھ آباد، یِمن کر عزتٕچ روزی عطا، حلال رزق کرُکھ عطا۔ مہ تھاوُکھ کٲنٛسہِ منٛگنس مولا۔ أسۍ چھِ سٲری چٲنۍ بِکھٲرۍ، أسۍ چھِ ژےٚ منٛگان مولا۔ یِم اَتھٕ ژےٚ برونٛہہ کَنہِ ؤتھۍ، تِم کَتہِ شوٗبن غٲرن برونٛہہ کَنہِ؟ اَسہِ کر پننی ڈیرٕ سیر، اَسہِ کر پننیو خزانو منٛز عطا۔ واریاہ کورِ مٲلۍ چھِ پریشان، تِمن کر نیک رشتہٕ پننٮ۪ن بچین عطا، نیک رشتہٕ کرُکھ عطا۔ واریاہن بچین چھِ فتنہٕ ؤتھمٕتۍ، یِہنٛدۍ فتنہٕ أنٛزراو، تِمن کر کامیاب زندگی عطا۔ یا اللہ، اولاد والٮ۪ن کر اولادن رحم، تِم بناوکھ تِمن دیندار، پنٕنۍ وفادار۔ سون یور یُن کر قبوٗل۔ یا اللہ، واریاہ نوجوان، واریاہ یار دوست چھِ دوٗرِ پٮ۪ٹھ آمٕتۍ، تِہُنٛد یُن تہِ کر قبوٗل۔ یا اللہ، سٲنۍ یہِ مجلس کر قبوٗل۔ یہِ بناو سانہِ وفادٲری ہُنٛد ذٔریعہٕ۔ یِتھ پٲٹھۍ صحابہ چٲنِس حبیبس پٮ۪ٹھ دیوان ٲسۍ، مولا، اَسہِ تہِ کر سۄے دیوانگی عطا۔ یِتھ پٲٹھۍ صحابہ ژےٚ پٮ۪ٹھ فدا ٲسۍ، سۄے فدٲیت کر اَسہِ تہِ عطا۔ أسۍ تہِ گژھو چٲنۍ دیوان آسٕنۍ، چٲنِس حبیب سُنٛد دیوان آسٕنۍ۔ ہر گندگی نِش بچاو، ہر گندگی نِش بچاو۔ یا اللہ، سٲنِس حالس کر رحم۔ یہِ کینٛژھا موٚنگ یہِ تہِ کر عطا۔ یہِ منٛگنہِ روٗد تہِ کر بِن مانگے عطا۔ یِم سٲری خٲر کر عطا۔ یِم انبیاء کرامو ژےٚ مٔنٛگمٕتۍ چھِ، یِم اولیاء ژےٚ مٔنٛگمٕتۍ چھِ، یِم صلحاء کرامو ژےٚ مٔنٛگمٕتۍ چھِ، اَسہِ تہِ کر عطا مولا، یَتھ سٲرسٕے ملتس کر عطا۔ آمین۔ وصلی اللہ تعالیٰ علی خیر خلقہ محمد وعلی آلہ وصحبہ۔ بخاری شریفس منٛز چھِ روایت، ترٛےٚ نفر درٛاے سفرس۔ أکِس جایہِ وٲتۍ، بارش لٲجِن، ژاے أکِس غارس منٛز۔ چٹان اکھ آیہِ ؤسِتھ، تٔمۍ نیوٗ غارُک گوٚل بنٛد کٔرِتھ۔ غارُک گوٚل یُتھُے بنٛد گوٚو، یِمو دوٚپ، کرو کیٛاہ، موت سوا چھُنہٕ کٕہٕنۍ چیٖز أتھۍ یِوان۔ کٲم کرو کہِ پنٕنۍ پنٕنۍ کانٛہہ عملہ کرو پروردگارس پیش، ادعوا اللہ بصالح اعمالکم۔ کانٛہہ رٕژ عملہ کرو وصیٖل، پروردگار ما دِیہِ تمی عملہِ ذٔریعہٕ ییٚمہِ مُصیٖبت نِش نجات۔ اکھ چھُ عرض کران، پروردگارا، والدین اوسُس خدمت کران، اکہِ دۄہ گوٚو مسلہٕ، ژیر گوٚو، اور پتہٕ ٲسۍ والدین شۄنٛگمٕتۍ، دۄد ہٮ۪تھ گٔیاوُس، تِمو ٲس نِندٕر ترٛٲومٕژ، مےٚ گوٚم نہٕ گوار کینٛہہ، والدین کرکھ ہُشیار تہٕ پتہٕ چاوکھ دۄد۔ مےٚ دوٚپ، مےٚ چھُم گوار ییٚتی کھڑا روزُن، مگر والدینن نِندرِ خلل کرنہٕ کینٛہہ۔ یا اللہ، یُتھُے تِم بیدار گٔے، تَمہِ ساتہٕ اوس صبح پھۄلیومُت، سحر وقت اوس ووتمُت۔ مےٚ دوٚپ تِمن، امی ابوٗ، یہِ چیٚتو یہِ دۄدٕ گِلاسا۔ یا اللہ، اگر مےٚ چانہِ رضا خٲطرٕ یہِ عمل ٲس کٔرمٕژ، تیٚلہِ نہِ نجات۔ حدیث پاکس منٛز چھِ چٹان سِرکے، مگر تیٖژ نہٕ کینٛہہ، یِم نیرِہن نٮ۪بر۔ بیٚیہِ دوٚپ پروردگارا، یہِ چھُ مسلہٕ کہِ بہٕ حض اوسُس اَکہِ دۄہ موٚزوٗرۍ أنۍمٕتۍ، تِمو حض کٔر موٚزوٗرۍ، نی ساروٕے پَنٕنۍ پَنٕنۍ موٚزوٗرۍ۔ اَکھ اوس تِفلَے پَہَم، تٔمۍ دوٚپ، کَمٕے حض دِژٕکھ، مےٚ نہ حض شوٗبی یُتُے کینٛہہ، مےٚ شوٗبیم واریاہ موٚزوٗرۍ۔ تٔمۍ ترٛوو موٚزوٗرۍ دۄہ أتی، ووٚتھ تہٕ ژوٚل۔ پَتہٕ لَگوو مےٚ تٔمۍ سٕنٛز سۄ موٚزوٗرۍ دۄہ کارٕبارَس، تَتھ کٔر برکت، تیٖژاہ برکت، اوٗنٛٹ کھیوٚل گوٚو تیار، ژھاوجہِ کھیوٚل گوٚو تیار، گٲو کھیوٚل گوٚو تیار، غلامہ گٔے تیار۔ سُہ آو کینٛژِ کٲلۍ بعد، اے خۄداے سُنٛد بندا، مےٚ دِ ہا پَنٕنۍ موٚزوٗرۍ دۄہ یوٗرۍ۔ مےٚ دوٚپُس، رَٹھ سا یِم اوٗنٛٹ، یِم گُپن، یِم ژھاوجہِ، یِم کَٹھ وغیرہ، یہِ گوٚو سورُے چٲنۍ اُجرت، بیٚیہِ چھِ یِم غلام تہِ سۭتۍ۔ تٔمۍ دوٚپ، مذاق وذاق مہٕ کر کینٛہہ، بہٕ چھُسے دَپان موٚزوٗرۍ دۄہ دِ مےٚ۔ یِم کٔژ تامَتھ پونٛسہٕ ٲسۍ مےٚ ژےٚ، تِم دِ مےٚ یوٗرۍ۔ ژٕ چھُکھ دَپان اوٗنٛٹ تہِ، گاو تہِ، ژھاوجہِ تہِ، غلام تہِ۔ ژٕ چھُکھ مذاق اورٕ کران۔ مذاق ورٲے دوٚپ مےٚ پونٛسہٕ دِ۔ تٔمِس باسیو مذاقٕے چھُ، یوٗت کَتہِ چھُ میون کامہِ دۄہ؟ تٔمۍ سمجھو، دوٚپُس، خۄداے سُنٛد بندا، یوٗت کوٚر مےٚ چٲنِس موٚزوٗرۍ دۄہَس۔ کارٕبارَس لگوم، تَتھ گوٚو یِژھ بڑوتری۔ تہِ اللہ، تٔمۍ نیوٗ سورُے سُہ۔ اوٗنٛٹ تہِ نِیَن، گاو تہِ نِیَن، ژھاوجہِ تہِ نِیَن، غلام تہِ نِیَن، اَکھ چیٖز ترٛوو نہٕ پَتھ کُن کینٛہہ۔ اگر مےٚ سورُے خالصتاً چانہِ رضا خٲطرٕ اوس کوٚرمُت، یا اللہ دِ نجات ییٚمہِ مُصیٖبتہٕ نِش۔ حدیث پاکس منٛز چھِ ہٹے چٹان، مگر نٮ۪بر درٛاے نہٕ کینٛہہ وۄنۍ یِم، تیٖژاہ ہیٚلے نہٕ کینٛہہ کہِ یِم نیرن نٮ۪بر۔ بیٚیِس دوٚپُکھ ژٕ تہِ وَن، ہاں میانہِ رۄبا، یا اللہ، اَکہِ دۄہ ٲس مےٚ پِتٕر بیٚنہِ، سۄ ٲسٕم سٮ۪ٹھاہ پسنٛد تہٕ سٮ۪ٹھاہ ٹٲٹھ۔ بہٕ اوسَن سۄ پانَس کُن بُلاوان، پانَس کُن پُکاران، مگر آے نہٕ سۄ کِہیٖنۍ تہِ۔ سۄ ٲس پاک دامن، تٔمۍ مون نہٕ مےٚ قریٖب یُن کینٛہہ۔ پتہٕ گٔے قحط سٲلی، سۄ پھسے قحط سٲلی منٛز۔ پتہٕ گٔے مجبوٗر سۄ مےٚ نِش یِنَس، دوٚپُن، ہو پِترِ بایا، تَلہ مےٚ دِ پونٛسہٕ کینٛہہ۔ مےٚ تُلۍ 120 سۄنہٕ سٕنٛدۍ پونٛڈ، تَتہِ چھِ دیٖنار لیکھِتھ، کٲشُر ترجمہٕ کوٚرُس پونٛڈٕے۔ یِم نی تٔمۍ۔ البتہ تٔمۍ دوٚپ مےٚ، مےٚ سۭتۍ چھُے گۄڈٕنٮ۪تھ گۄناہ کَرُن۔ مےٚ دوٚپ تٔمِس، یا اللہ، مےٚ سۭتۍ کر گۄناہ۔ پتہٕ آیہِ سۄ مجبوٗرن مےٚ نِش۔ یُتھُے مےٚ گۄناہ ہیٚکیٛاو کَرُن، تٔمِس ٲسۍ کرٛٮ۪کھ نیٖرِتھ، دوٚپُن، اتق اللہ، ہو خۄدایَک سٕنٛدۍ بندا، خۄدایَس کھوژ تہٕ مےٚ مت کر تہٕ برباد کینٛہہ۔ بہٕ چھَس نہٕ بازری خاتوٗن کینٛہہ، بہٕ چھَس نہٕ گۄناہ گار خاتوٗن کینٛہہ۔ أزیُک تام چھِ مےٚ پنٛنِس عزتَس رٲچھ کٔرمٕژ۔ آز گٔیَس مجبوٗر، مگر عزت مت کر تم داغدار کینٛہہ۔ یا اللہ، مےٚ گوٚو خوف چون طٲری، مےٚ ترٛٲو سۄ یَلہٕ، مےٚ دِتۍ تٔمِس تِم پونٛسہٕ تہِ اوٗرۍ۔ یا اللہ، اگر مےٚ چانہِ رضا خٲطرٕ یہِ عمل ٲس کٔرمٕژ، دِتم نجات ییٚمہِ مُصیٖبتہٕ نِش۔ حدیث پاکس منٛز چھُ چٹان ہِلے، سٲری درٛاے نٮ۪بر، ترٛٮ۪شوَے نوجوان تہٕ درٛاے پنٛنِس۔ نوجوٲنی ہُنٛد مقصد چھُنہٕ لڑکی ہُنٛد طواف کینٛہہ۔ نوجوٲنی ہُنٛد مقصد چھُنہٕ کینٛہہ لڑکی آمد رفت کرٕنۍ، أمۍ سٕنٛدِ خیال منٛز گُم گژھُن۔ نوجوان گژھِ آسُن اللہ تعالیٰ سٕنٛدِس محبتس منٛز گُم۔ خاتوٗن ہسا چھِ شیطان سُنٛد جال خواتیٖنو ذٔریعہٕ، خاتوٗن ذٔریعہٕ چھُ شِکار کران۔ اور اَسہِ چھُ سارنٕے معلوٗم کۭتیاہ افراد چھِ شِکار گٔمٕتۍ۔ واریاہ نوجوان دیٖندار، مگر تِم چھِ کھوکھلہٕ أنٛدرٕ گٔمٕتۍ۔ کَمہِ ذٔریعہٕ؟ اَمی ذٔریعہٕ۔ مسجد نِش نوجوان کٔمۍ چیٖزن کٔرۍ دوٗر؟ نہ، جواب دِیِو مےٚ تُہۍ حض۔ عہدٕ نا، دولت نا؟ نہ حض، یِمے آسان بِچٲرۍ دُکاندار سٲری حٲضِر نٮ۪مازِ وِزِ۔ چھِنہ آسان؟ صحیح چھا حض؟ افسر حضرات تہِ آسان، جمعہ وِزِ آسان وٲتمٕتۍ تِم مسجد پاکس منٛز۔ کینٛہہ چھِ کینٛہہ گِنے چُنے یِمن نہٕ بِچارٮ۪ن نصیٖب چھُ کینٛہہ۔ عہدٕ والۍ یِم تہِ، اور یِم بِچٲرۍ خوفس منٛز آسان، تِمے اللہ تعالیٰ ہس کُن زیادٕ رجوع کران۔ کانٛہہ بِچور چھُ ایمان ترٛاوان، باقٕے روزان ڈٔٹتھٕے، پروردگارا ثٲبت قدمی تھٲیزیو۔ تُہۍ چھِو حالاتس منٛز وٕچھان، کیٛاہ تِمو ایمان بِکووا؟ تِمو ایمان ترٛووا؟ تِمو دِژ زندگی، مگر ایمان دِتُکھ نہٕ کینٛہہ۔ تِم چھِ قریب تر اللہ تعالیٰ ہس گٔمٕتۍ۔ اوٚتام ما آسہِ ہا کینٛہہ۔ اور امہِ سۭتۍ گٔے تِم مزید تر۔ اور تِم گٔے نہٕ پانے ہوت بیدار کینٛہہ، تِمو نی خبر کۭژاہ اُمت بیدار کٔرِتھ، خبر کۭتیاہ نوجوان نی تِمو بیدار کٔرِتھ۔ کینٛہہ چھُنہٕ کٲنٛسہِ خوف زد سٕنٛدِ ذٔریعہٕ خوف زد گژھان کینٛہہ۔ أسۍ چھِنہٕ کُنہِ ڈرس منٛز مبتلا گٔژھِتھ پنُن ایمان بِکاوان کینٛہہ۔ اُمتِ مسلمان دیُت یہِ ثٲبت کٔرِتھ۔ بہرحال، مےٚ چھُ یِم عرض کرُن کہِ اتھٮ۪ن تہِ چھُ انسان اکثر ڈٔٹِتھ روزان، مگر یہِ چھُ ژوٗرِم حربہٕ چھُ یہودیتُک، یہِ چھُ ژوٗرِم چال چھِ شیطان سٕنٛدۍ۔ اتہِ چھِ اکثر کُنہِ ساتہٕ امام صٲب تہِ، کُنہِ ساتہٕ خطیب صٲب تہِ، کُنہِ ساتہٕ دیندار صٲب تہِ، کُنہِ ساتہٕ پگڑی وول تہِ بِچور کھوکھلا گوٚمُت أنٛدرٕ۔ کمہِ چیٖزن؟ اَمہِ چیٖزن۔ صحیح چھا کِنہٕ غلط چھُ حض؟ اس لیے کہ اللہ، یہِ چھُ ساروی کھۄتہٕ بوٚڑ بار ہتھیار۔ حضرتو کیٛاہ فرموو؟ النساء حبائل الشیطان۔ خاتوٗن ہسا چھِ شیطان سُنٛد جال۔ یِتھ پٲٹھۍ شِکٲرۍ چھِ جالہٕ ذٔریعہٕ شِکار کران۔ أڑۍ چھِ ترٛاوان کانٛٹہٕ، أڑۍ چھِ لگاوان جال، أڑۍ چھِ کران ہتھیار سۭتۍ شِکار۔ یِتھے پٲٹھۍ چھُ شیطان تہِ شِکار کران یِم مُسلمانن۔ کمہِ ذٔریعہٕ؟ خواتیٖنو ذٔریعہٕ۔ خاتوٗن ذٔریعہٕ چھُ شِکار کران۔ اور اَسہِ چھُ سارنٕے معلوٗم کۭتیاہ افراد چھِ شِکار گٔمٕتۍ۔ یِہُنٛد ایمان، یِہٕنٛز اعمال، یِہُنٛد تقویٰ، یِہٕنٛز صلٲحیت، یِہٕنٛز زندگی، یِہٕنٛز جوٲنی ضایع گٔے۔ مقصد چھُ یِہوٚے کہِ کانٛہہ نوجوان گژھِ نہٕ صحیح جوٲنی گُزارُن کینٛہہ۔ کٲنٛسہِ نوجوانس گژھِ نہٕ پننہِ زندگی ہُنٛد مقصد یاد روزُن کینٛہہ، نوجوٲنی ہُنٛد مقصد یاد روزُن کینٛہہ۔ حالانکہ نہ چھُ نوجوٲنی ہُنٛد مقصد چھُنہٕ لڑکی ہُنٛد طواف کینٛہہ۔ نوجوٲنی ہُنٛد مقصد چھُنہٕ کینٛہہ لڑکی آمد رفت کرٕنۍ، أمۍ سٕنٛدِ خیال منٛز گُم گژھُن۔ نوجوان گژھِ آسُن اللہ تعالیٰ سٕنٛدِس محبتس منٛز گُم، سُہ گژھِ خۄداے سٕنٛدٮ۪ن خیالن منٛز گُم آسُن، سُہ گژھِ قوم کِس تعمیٖرس منٛز پنٕنۍ زندگی لگاوُن، سُہ گژھِ قوم کِس فلاحس منٛز پنٕنۍ نوجوٲنی گُزارُن۔ مگر ییٚلہِ مقصد آو بگاڑنہٕ، پتہٕ چھُ سورُے تمام دُن تہٕ دیان بس لڑکی۔ وۄتھان تہِ لڑکی، بِہِتھ تہِ لڑکی، شۄنٛگان تہِ لڑکی، کلام کرِ تہِ لڑکی، پرنہِ گژھِ تہِ لڑکی۔ امہِ سۭتۍ گٔے تیٖژاہ صلٲحیت ضایع اور تیٖژ امت مسلمٕچ پوٗنٛجی گٔے ضایع، أسۍ ہٮ۪کو نہٕ تلٲفی کٔرِتھ کینٛہہ۔ حالانکہ یِم نوجوان ہیٚکن قوم کِس تعمیٖرس لٔگِتھ، بکار لگہِ ہن اُمتس، مگر تِمے نوجوان یِم قومٕچ تعمیٖر کرِہن، یِم قومس بُلندین پٮ۪ٹھ واتناوِہن، یِم یتھ کٔشیٖر عروٗج دیاناوِہن، تِمے نوجوان چھُ بس مقصدِ زندگی بوٚنمُت لڑکی حُسن تہٕ بس یِہوٚے بدکٲری تہٕ گۄناہ گٲری۔ صحیح چھا؟ یُس نوجوان یونیورسٹی منٛز پرنہِ گوٚو، پتہٕ لوٚگ تٔمِس یہِ دُن، زٲنۍ زیو بس، وقت ضایع کرنہٕ بجایہِ میلہِ نہٕ تٔمِس کِہیٖنۍ آز۔ سُہ اورٕ ڈگری حٲصِل کٔرِتھ یی نہٕ کینٛہہ، سُہ یی ڈگری حٲصِل کٔرِتھ مگر بدل قٕسمٕچ۔ تٔمۍ آسہِ گۄناہن ہٕنٛز ڈگری کٔرمٕژ، سُہ یی نہٕ کانٛہہ تعلیٖمی ڈگری حٲصِل کٔرِتھ۔ اس لیے کہِ تَتہِ چھُ خیالٕے چھُ اِنسانَس راوان، اِنسان سُنٛد ذہنٕے چھُ تباہ گژھان۔ واریاہ نوجوان چھِ فون کران، مولانا پران حظ ٲسۍ، وۄنۍ حظ چھُ پرنَس کُن دِلٕے لگان۔ کپٲرۍ لگہِ دِل؟ ییٚلہِ نہٕ دِلٕے اَتہِ تھوٚومُت، یہِ کپٲرۍ لگہِ اَتھ کُن؟ یہِ چھُ خبر کوٚت گوٚمُت۔ یہِ چھُ بہرحال پننٮ۪ن زندگین تہٕ جوٲنین رٲچھ کرٕنۍ۔ حضرت رسول پاک علیہ الصلوۃ والسلام ٲس سٮ۪ٹھاہ اُمید تہٕ آش، بلکہِ نگاہ سارے کمن کُنتھ؟ نوجوانن کُنتھ۔ اوے خاص تعلیٖم دِنہٕ۔ کنز العمالس منٛز چھِ روایت، فرمون حضرتو، ییٚلہِ نوجوان عبادت کران چھُ، پروردگار چھُ فرشتن فرمان، فرشتو نظر دِیِو، انظر، نظر ترٲیِو ہذا الشاب، أمِس نوجوانس کُن، کِتھ پٲٹھۍ چھُ مگن میٲنِس عبادتس منٛز۔ فخر چھُ کران پروردگار نوجوان سٕنٛز عبادتس پٮ۪ٹھ۔ یعنی أمِس چھِ تقاضات، أمِس چھِ خیالات، أمِس چھُ واریاہ قوت۔ اگر یہِ ارادٕ کرِ گۄناہ تہِ ہیٚکہِ کٔرِتھ، اگر ارادٕ کرِ تہٕ جوٲنی تہِ ہیٚکہِ بچٲوِتھ۔ میانہِ فرشتو نظر دِیِو میٲنِس نوجوان بندس کُن، کِتھ پٲٹھۍ چھُ پنٕنۍ نوجوٲنی صرف کران میٲنِس عبادتس تہٕ میانہِ بندگی منٛز۔ ییٚمہِ ساتہٕ حضرت عبداللہ رضی اللہ تعالیٰ عنہ یہودی تٔمۍ رومی بادشاہ رٔٹِو، کیٛاہ حربہٕ کٔرِہن استعمال؟ اے عبداللہ، یہودیت کر قبول، یہِ ہسا دِمہوے دولت ییٖژ ژےٚ۔ تٔمۍ دوٚپُس، مےٚ چھَنہٕ یہِ دولت حاجت کینٛہہ، اَسہِ نبی سٕنٛدیو دیوانو چھِ اَتھ مال و دولتس ٹھوکر لگٲومٕژ۔ چھُ کَمچی دولت چھِ اَسہِ لالچ دِوان؟ اَسہِ چھُ یہِ دُنیا خبر کر مۄکلومُت، اَسہِ چھِ اَتھ ترٛےٚ طلاق دِتمٕتۍ۔ حضرت علی کوٚر نا اَتھ بیت المالس چکر أنۍ أنۍ۔ کیٛاہ فرمس، یا دنیا غری غیری، دُنیا دھوکہٕ دیٖزِ بدل کٲنٛسہِ۔ اَسہِ چھِ ترٛےٚ طلاق دِتمٕتۍ، أسۍ چھِ نبی سٕنٛدۍ دیوان صحابہ، أسۍ چٲنِس دھوکس منٛز یِمو نہٕ کینٛہہ، بدل کٲنٛسہِ دھوکہٕ، اَسہِ ہیٚکَکھ نہٕ دھوکہٕ دِتھ کینٛہہ۔ یِہوٚے فرموو حضرت عبداللہ أمِس روم کِس بادشاہس، اَسہِ لگوو ٹھوکر یَتھ دُنیاہس، اَمی دُنیاہٕچ حِرص چھُکھا دِوان اَسہِ ژٕ؟ تٔمۍ دوٚپ، دوٚپُس، بادشاہ دِمے بہٕ تیٚلہِ۔ کیٛاہ دِمے؟ پننِس بادشاہتس منٛز کَرِ شریٖک ژٕ بہٕ۔ اے عبداللہ، کر یہودیت قبوٗل۔ تٔمِس، آ، یُس یہِ بادشاہ چھِ اَسہِ، چھِنہ وَنان سُہ جوتی کی نوک پر اُڑاوان، یُس بادشاہ اَسہِ خۄداے تہٕ نبیَس گوٲیِتھ میلہِ، اَسہِ چھَنہٕ یہِ بادشاہ ضوٚرَتھ کینٛہہ۔ بادشاہ دوٚپ، بڑٕ مضبوٗط نفرا چھُ، نہ چھُ مال مانان، نہ چھُ بادشاہت مانان۔ اگر نوجوان تھوڑا غور کرن، آز چھُ برابر ہو بہو یِمے پالیسی یِوان دُنیا والٮ۪ن پٮ۪ٹھ اختیار کرنہٕ۔ تمام مسلمان خواتین، مسلمان مرد، تمام امت مسلمس پٮ۪ٹھ بعینہ یِمے پالیسی اختیار یِوان کرنہٕ۔ مال ذریعہ نِیِو یِہُنٛد ایمان ختم کٔرِتھ، عہدٕ ذریعہ نِیِو یِہُنٛد ایمان ختم کٔرِتھ۔ مےٚ کوٚر أتھۍ اشارن منٛز یہِ عرض، گولڈ میڈل، فلٲنی میڈل، فلٲنی چیٖز، یا اکھ سرٹیفکیٹ، یا اکھ عہدٕ میلٮ۪س، نوکری منٛز گژھٮ۪س آسٲنی۔ یہِ کیٛاہ چیٖز چھُ؟ مےٚ کوٚر عرض کہِ اگر یہِ واقعہ سمجھ یی، ہُم تمام حربہٕ یِن سمجھ۔ اے عبداللہ، کیٛاہ دِمہوے؟ دولت دِمہوے۔ دولت چھَنہٕ حاجت اَسہِ کینٛہہ۔ عہدٕ دِمہوے۔ أسۍ چھِنہٕ نبی سٕنٛدۍ دیوان عہدٕکۍ تہِ طلبگار کینٛہہ۔ أسۍ چھِنہٕ عہدٕکۍ تہِ طلبگار کینٛہہ۔ ییٚمہِ ساتہٕ حضرت عمر بن عبدالعزیز علیہ رحمس حکمرٲنی میلے، تٔمۍ سُنٛد کرواج نمبر راتس اوس ودان، یا اللہ، بہٕ ہٮ۪کہٕ نہٕ یہِ بار ژٲلِتھ کینٛہہ۔ یِم کتہِ ٲسۍ دولتٕکۍ تہٕ عہدٕکۍ طلبگار؟ نبی سٕنٛدۍ صحابہ اور اولیاء تہٕ اتقیا چھِنہٕ عہدٕکۍ طلبگار آسان کینٛہہ۔ امہِ پتہٕ ییٚلہِ بادشاہ دوٚپ کِہیٖنۍ گوٚو نہٕ، امہِ پتہٕ چھِ دھمکی آسان، خوف آسان۔ نہ حظ، یوٗ کرہوے تیٚلہِ۔ تِلہٕ کڑٲے آیہِ بُلاونہٕ، سۄ آیہِ تٔژراونہٕ، اور یِم زٕ سٲتھی بیٚیہِ آیہِ گٔیے قٲد حضرت عبداللہ سۭتۍ، تِم آیہِ اَتھ تِلہٕ کڑایہِ منٛز لگاونہٕ۔ اوٚش چھُ رَوان حضرت عبداللہ رضی اللہ عنہس، زارو قطار چھِ وَدان۔ بادشاہن دوٚپ، کیٛاہ تام گوٚو أمِس، شاید ما کَرِ یہوٗدیت قبوٗل۔ مےٚ دوٚپُس، عبداللہ، مےٚ وَنیٛاوے گۄڈٕنیتھٕے، ژٕ مہٕ گابر کینٛہہ، ژےٚ بخچوے زندگی، ژٕ ترٛاوَتھ نہٕ تِلہٕ کڑایہِ منٛز کینٛہہ، بس یہوٗدیت کر قبوٗل۔ عہدٕ تہِ میلن، دولت تہِ میلہِ، عبداللہ وَد مہٕ کینٛہہ۔ بس بڑٕ نالایق بادشاہ چھُکھ ژٕ۔ بہٕ چھُس نہٕ اَمہِ موٗجوٗب وَدان کینٛہہ کہِ زندگی مۄکلہِ۔ بہٕ چھُس نہٕ اَمہِ موٗجوٗب وَدان کینٛہہ تِلہٕ کڑایہِ منٛز ترٛاوہَم۔ دوٚپمَس، تیٚلہِ کَمہِ موٗجوٗب چھُکھ وَدان ژٕ؟ وٕنکیٚس چھُ وَدان اَمی موٗجوٗب، خوف چھُ موتُک۔ دوٚپمَس، اَمہِ موٗجوٗب چھُس نہٕ وَدان کینٛہہ۔ وَدان چھُس اَمہِ موٗجوٗب کہِ زندگی ٲس اَکٲے، جوٲنی ٲس اَکٲے۔ آز لُٹہِ یِہوٚے زندگی تہٕ جوٲنی خۄداے سٕنٛدِس ناوَس پٮ۪ٹھ۔ آز گژھِ یِہوٚے قۄربان۔ بہٕ چھُس وَدان اَمہِ موٗجوٗب، کاش ساسہٕ بَزے نوجوٲنی آسہِ ہن۔ اَکہِ اَکہِ کَرٕ ہا پنٛنِس مولاہَس تہٕ مالِکَس فِدا اَکھ اَکھ۔ سارے لوٚٹھۍ ہن تٔمۍ سٕے پٮ۪ٹھ۔ اَکٲے ٲسٕم، آز گژھِ یہِ قۄربان۔ کاش لَچھ بَزے جوٲنی آسہِ ہن، اَکہِ اَکہِ کَرٕ ہا پنٛنِس مالِکَس پٮ۪ٹھ فِدا۔ تٔمۍ دوٚپ، ہو، یہِ چھُنہٕ زندگی وَدان کینٛہہ۔ یہِ دَپان، اَکٲے چھَم، بیٚیہِ تہِ آسٮ۪م تہٕ سَتھ تہِ۔ دوٚپُن، نہ، یہِ قوم ہٮ۪کون نہٕ پٲیِتھ۔ آو قٲد کرنہٕ۔ حضرت عبداللہ ترٛٮ۪ن دۄہن آو أکِس کمرس منٛز تھاونہٕ، فاقہٕ ہوت آو تھاونہٕ، فاقے آو تھاونہٕ۔ ترٛٮ۪ن دۄہن فاقہٕ ہوت روزان۔ ترٛیٚیمہِ دۄہہِ آیہِ اکھ روٗمٕچ حسیٖن تہٕ جمیٖل لڑکی بُلاونہٕ، روٗمُک حُسن آیہِ بُلاونہٕ، پٲراونہٕ، شیراونہٕ۔ یہِ حظ گوٚو یہِ موٚکُر ماز، فرٛے کٔرِتھ چھُ یہِ، تٔمِس چھُ یہِ بۄچھِ لٔجمٕژ، سُہ چھُ یہِ ترٛٮ۪ن دۄہن فاقہٕ ہوت۔ رَٹھ سا گژھ تَتہِ، پوٗرٕ تمام پنٕنۍ چالہٕ، پنُن حربہٕ، پنٕنۍ تمام مکر کٔرۍ زِ استعمال۔ کُنہِ نتہٕ کُنہِ پٲٹھۍ چھُ یہِ خۄداے سُنٛد بنٛدٕ گۄناہس منٛز گرفتار۔ اگر یہِ گۄناہس منٛز گرفتار گوٚو، ژےٚ پٮ۪ٹھ فریفتہ گوٚو، ژےٚ قریب آو، بس یہِ تیٚلہِ یہوٗدۍ بناوُن چھُ سہل تہٕ آسان، تیٚلہِ چھُنہٕ کٕہٕنۍ تہِ اَسہِ محنت کرٕنۍ۔ کمہِ ذٔریعہٕ؟ بہٕ کرٕ بیٚیہِ عرض، گۄڈٕنیتھ مال، پتہٕ عہدٕ، پتہٕ خوف۔ یعنی یِم چھِ ساروی کھۄتہٕ بٔڑۍ ترٛےٚ حربہٕ۔ اَمہِ کھۄتہٕ خطرناک حربہٕ گٔے لڑکی، اللہ تعالیٰ بچٲوِن۔ پانے کٔرِو تصور تُہۍ۔ اے یوسف، وَلہٕ کر پننہِ مالکن سٕنٛز چاہت پوٗرٕ۔ حضرت یوسف علیہ الصلوۃ والسلام چھُ اَکٲے ندا لگاوان، قال معاذ اللہ، یا اللہ پناہ دِ مےٚ ییٚمہِ گۄناہ نِش، یا اللہ اَمہِ مکرٕ نِش بچاو مےٚ۔ یہِ چھُ تیوٗت خطرناک مکر، اللہ تعالیٰ بچٲوِن۔ کانٛہہ نوجوان دَپہِ، مولانا، مےٚ چھُنہٕ دِل تہِ ہِلان کینٛہہ، مےٚ چھُنہٕ کٕہٕنۍ گرین گژھان، دَپُس نہ، غلط چھُ۔ تِمو لاگے پھل ژَٹٕنۍ، أتھۍ سۭتۍ چھُ حضرت یوسف علیہ السلام تشریف اَنان۔ یُتھُے تِمو نگاہ تُج، پَیی چھَنہٕ أسۍ چھا پھل ژَٹان کِنہٕ أسۍ چھِ اونٛگجہِ ژَٹان۔ حضرت یوسف علیہ الصلوۃ والسلام، تِم ٲسۍ سٮ۪ٹھاہ حسیٖن و جمیٖل۔ اور جمال وٲلِس چھُ امتحان آسان، چھُنہ آسان؟ لڑکی آسہِ حسیٖن تہٕ چھُس امتحان، لڑکہٕ آسہِ حسیٖن تہٕ چھُس۔ حسیٖن لڑکی کُن چھُ لڑکہٕ گژھان، حسیٖن لڑکس کُن چھُ خواتیٖن یِوان۔ یہِ چھُ امتحان آسان۔ باقٕے چھُنہٕ یہِ فخرُک کانٛہہ چیٖزا تہٕ فخرُک کانٛہہ ذٔریعہٕ۔ باقٕے چھِ سٲری خاکہِ مُشتس بٔنِتھ۔ ویلیو چھُ کتھ؟ ان اکرمکم عند اللہ اتقاکم۔ ویلیو چھُ تقواس، پرہیزگٲری۔ حُسنس کیٛاہ ویلیو چھُ؟ یہِ کیٛاہ فخر کرِ؟ اکھ چھُ کالا، بیٛاکھ چھُ گورا۔ امہِ سۭتۍ چھُنہٕ نہ کامیٲبی تہٕ نہ ناکٲمی۔ اتھ پٮ۪ٹھ چھُنہٕ دارمدارٕے کُنہِ چیٖزُک۔ ہاں، بس اکھ امتحان چھُ حسیٖنس، اکھ امتحان چھُ جمال وٲلِس۔ حضرت یوسف علیہ الصلوۃ والسلامس تہِ اوس پروردگارن حسن عطا کوٚرمُت۔ کوٗتاہ حسن؟ حدیث پاکس منٛز چھُ، انہ قد اعطی شطر الحسن، ییٚمہِ دُنیہُک نصف حسن اوس تنے تنہا تِمن میلیو۔ تُہۍ ؤنۍتو پانے تِمن کیٛاہ جمال آسہِ۔ اوے چھُنہٕ خواتیٖنن آب تاب روزان، تِم کیٛاہ کران؟ تِم چھِ فروٹ بدلہٕ نِوان پننہِ، فقطعن ایدیہن، تِمو نی پننہِ اونٛگجہِ ژٔٹِتھ۔ یوٗت جمال، یوٗت حسن۔ اور تِمو دِژ طعنہٕ زلیخا، دوٚپُس، "ہے زلیخا، بڑٕ بدنصیب خاتوٗن چھےٚ، غلامس گٔیکھ دیوان، غلامس گٔیکھ عاشق۔" أکۍ مفسرن چھُ لیوٚکھمُت کہِ اصل اوس نہٕ تِمن زلیخاہس طعنہٕ تہٕ پامہٕ دِنۍ کینٛہہ، تِم آسہٕ اصل پانہٕ دیوان گٔمژٕ حضرت یوسف علیہ الصلوۃ والسلامس، پانہٕ آسہٕ تِم عاشق گٔمژٕ۔ تِمو دوٚپ، ییٚلہِ بادشاہ بایہِ أمِس دیوان، اگر یہِ ہٹہِ تہٕ تیٚلہِ میلہِ اَسہِ موقعہٕ، تیٚلہِ ہٮ۪کو أسۍ عشق لڑٲیِتھ، تیٚلہِ ہٮ۪کو محبت أسۍ أمِس سۭتۍ کٔرِتھ، تیٚلہِ کرو مٲیِل۔ ییٚلہِ بادشاہ بایہِ سیٖٹ کھیٚیہِ تہٕ أسۍ ہٮ۪کو نہٕ قریب گٔژھِتھ۔ تِمو لاجہِ طعنہٕ دِنۍ زلیخا، ہاے زلیخا، کیٛاہ بدنصیٖبی گٔیی سوار ژےٚ، غلامس پٮ۪ٹھ گٔیکھ عاشق۔ تٔمۍ دوٚپ، او غلام اوس، مگر غلام تہِ اوس انمولٕے۔ تٔمِس غلامس چھُنہٕ کایناتن وُچھمُت، تہٕ لگٲو تٔمۍ دعوت، آیہِ پھل فروٹ سجاونہٕ، مگر ژٹنَے آیہِ تِم فروٹ سجاونہٕ، دِژنکھ سارنٕے چھُرِ۔ پتہٕ فرموون حضرت یوسف علیہ الصلوۃ والسلامس، اخرج یا یوسف۔ حضرت أنِو حظ تشریف۔ یُتھُے حضرت یوسف علیہ الصلوۃ والسلام تشریف اوٚن، تِمو لاگے پھل ژٹٕنۍ، أتھۍ سۭتۍ چھُ حضرت یوسف علیہ السلام تشریف انان۔ یُتھُے تِمو نگاہ تُج، پَیی چھَنہٕ أسۍ چھا پھل ژٹان کِنہٕ أسۍ چھِ اونٛگجہِ ژٹان؟ تِمو لگوو کرٛٮ۪کھ اکھ۔ کیٛاہ چھُ قرآن پاکس منٛز؟ ما هذا بشرا ان هذا الا ملک۔ ہو، یہِ نہ حظ چھُ انسانٕے باسان۔ ما هذا بشر، یہِ چھُے نہٕ انسان باسان۔ ان هذا الا ملک کریم، یہِ چھُ اکھ معزز محترم فرشتہٕ اَسہِ باسان۔ تیُتھ جمال، تیُتھ کمال، تِتھۍ صفات ٲسۍ حضرت یوسف علیہ الصلوۃ والسلامس۔ کوٚر کیٛاہ زلیخاہن؟ مےٚ کوٚر عرض، بادشاہ باے ٲس مصرٕچ، تٔمۍ بُلوو یوسف علیہ الصلوۃ والسلام۔ دوٚپُس، "وَلہٕ حظ یوٗرۍ۔" کمرس منٛز ژونُکھ، دروازٕ کُنیُک أنٛدرٕ بنٛد کٔرِتھ، تتھ آو قُلف لگاونہٕ۔ اپٲری چھُ بیٚیِس کمرس تہِ دروازٕ، آو تتھ کمرس دروازٕ بنٛد کرنہٕ، قُلف لگاونہٕ۔ یِتھے پٲٹھۍ چھُ واتناوان واتناوان ستن کمرن منٛز سُہ حضرت یوسف علیہ الصلوۃ۔ یُتھُے سٔتمِس کمرس تہِ آو دروازٕ بنٛد کرنہٕ، پتہٕ چھِ یہِ زلیخا حضرت یوسف علیہ الصلوۃ والسلامس ونان، قالت هیت لک، اے یوسف، ولہٕ کر وۄنۍ میون ارادٕ، میٲنۍ چاہت کر پوٗرٕ، میٲنۍ خٲہِش کر پوٗرٕ۔ یعنی دروازٕ چھُنہٕ اکھ بنٛد کینٛہہ، کٔژ چھِ؟ نوجوان بوزن غور سان، بہٕ کیٛاہ چھُ عرض کران۔ ستھ دروازٕ چھِ بنٛد، ستوٕنی دروازن آو قُلف لگاونہٕ۔ عام خاتوٗن چھنہٕ کینٛہہ، یہِ چھِ بادشاہ باے، کنٹرول واجِنۍ، طاقتہٕ واجِنۍ خاتوٗن۔ اور حضرت یوسف علیہ الصلوۃ والسلام چھِنہٕ تمہِ ساتہٕ آزاد کینٛہہ، تِم چھِ تمہِ ساتہٕ غلامانہ زندگی گُزاران۔ أتھۍ حالس منٛز چھِ یہِ خاتوٗن ندا لگاوان، "هیت لک، اے یوسف، ولہٕ کر پننہِ مالکن سٕنٛز چاہت پوٗرٕ۔" حضرت یوسف علیہ الصلوۃ والسلام چھِ اکٲے ندا لگاوان، قال معاذ اللہ، یا اللہ، پناہ دِ مےٚ ییٚمہِ گۄناہ نِش، یا اللہ، اَمہِ مکرٕ نِش بچاو مےٚ۔ یہِ چھُ تیوٗت خطرناک مکر، اللہ تعالیٰ بچٲیِن۔ اوے کیٛاہ فرمو شریعتن، کیٛاہ کٔرۍزیو؟ "قل للمؤمنین یغضوا من ابصارہم"۔ ایمان والیو، اگر زندگی بچاوُن چھو، تیٚلہِ چھو پننٮ۪ن یِمن پلکن کٲم ہیٚنۍ، یِمن چھو کٲم ہیٚنۍ، یِم چھو جھکاوٕنۍ تیٚلہِ کٲنٛسہِ لڑکی برونٛٹھ کنہِ۔ بقول خواجہ مجذوب علیہ رحمہ، "دین کا دیکھ ہے خطر، اٹھنے نہ پائے ہاں نظر، کوہِ بوطہ میں تو اگر جائے تو سر جھکائے جا۔" کوہِ بوطہ معنی گوٚو لڑکین ہُنٛد بازر۔ اگر از گژھِ کُنہِ ساتہٕ، مگر کِتھ پٲٹھۍ گژھِ؟ "کوہِ بوطہ میں تو اگر جائے تو سر جھکائے جا۔" حضرت یوسف علیہ السلام فوراً اللہ تعالیٰ ہس ندا لگاوان، "یا اللہ، مےٚ بچاو۔" بچاون وول چھُ پروردگارٕے، فوراً کٔر اللہ تعالیٰ ہس پُکار، "یا اللہ، بچاو یہِ مکرٕ نِش۔" مےٚ کوٚر عرض، چھُ واریاہ خطرناک مکر۔ کانٛہہ نوجوان دَپہِ، "مولانا، مےٚ چھُنہٕ دِل تہِ ہِلان کینٛہہ، مےٚ چھُنہٕ کٕہٕنۍ گرین گژھان۔" دَپوس، "نہ، نہ، غلط چھُ۔ یہِ چھُنہٕ اصوٗل۔" اگر مرد آسہِ، اگر واقعی مرد آسہِ، تٔمِس انسانس چھُ خاتوٗن کُن وٕچھِتھ کینٛہہ نتہٕ کینٛہہ گژھان۔ خبر کیٛاہ گڑبڑ چھُ، یا چھُ ختم گوٚمُت یہِ مادٕ سورُے، تہٕ یا چھُ انکار کران شریعتس۔ سمجھ آو تۄہہِ حظ؟ یِمے زٕ چیٖز چھِ۔ یا چھُ انکار حیلہٕ بہانہٕ کران تہٕ یا چھُ ختم گوٚمُت۔ اس لیے کہ مرد حضراتن چھُ میلان، شریعت کِتھ کیٛازِ لوگوکھ ییٖژ روک تھام؟ "قل للمؤمنین"، ایمان والیو، "یغضوا من ابصارہم"، پننٮ۪ن چشمن کٔرزیو رٲچھ، پننہِ چشمہٕ جُکٲیزیو، پننہِ شرمگاہس کٔرزیو رٲچھ۔ امیُک معنی گوٚو میلان گژھِ مردس۔ حضرتو فرمو، خاتوٗن تہٕ مرد گوٚو جمع، ترٛیٚیِم چھُ شیطان، یعنی بھڑکایہِ یِمن، جذبات بھڑکایہِ، کُنہِ نتہٕ کُنہِ گۄناہس منٛز کرِ مبتلا۔ حضرت یوسف علیہ السلام چھُ پُکاران، اور یہِ چھُ واریاہ خطرناک فتنہٕ۔ نوجوان دپان، مےٚ کیٛاہ گژھِ اَمہِ سۭتۍ؟ مولوی صٲب، بہٕ چھُس نماز پران، بہٕ چھُس تلاوت کران، مےٚ کیٛاہ پروایا چھُ؟ اگر واقعات بیان کرو، تہٕ انسانس چھُ تیٚلہِ نٹھ وۄتھان۔ دپان، کم کم بہادر ہِلے، کم کم پہلوان۔ حضرت موسیٰ علیہ الصلوۃ والسلام لشکر کٔمۍ کوٚر تباہ؟ خاتوٗن نیوٗ تباہ کٔرِتھ۔ ییٚمہِ ساتہٕ موسیٰ علیہ الصلوۃ والسلامس حُکم میلیو، تۄہہِ حظ چھُو لڑُن قومِ عمالقہس خلاف۔ قرآنِ پاک کِس تفسیٖرس منٛز چھُ لیکھِتھ، بقرہس منٛز، تِم درٛاے لڑنہِ قومِ عمالقہس خلاف۔ لشکر چھُ بوٚڑ بارٕ اکھ لشکر چھُ، 12 قبیلہٕ ٲسۍ حضرت موسیٰ علیہ الصلوۃ والسلامس سۭتۍ۔ قومِ عمالقہ والٮ۪ن لوٚگ پتہ، یہِ چھُ بوٚڑ بارٕ لشکر، أسۍ ہٮ۪کو نہٕ مُقابلہٕ کٔرِتھ۔ تِم گٔے بلعامس، "اے بلعام، دعا کر اَسہِ، اللہ تعالیٰ گژھِ أمِس موسیٰ علیہ الصلوۃ والسلام سٕنٛدِس لشکر نِش اَسہِ نجات دیُن۔ اس لیے کر دعا یِمن خلاف، یِم گژھن نہٕ یور واتٕنۍ کینٛہہ۔" بلعام بن باعورا ووٚنُکھ، "بڑٕ بیوقوٗف چھِو تُہۍ، نبیَس خلاف چھا کانٛہہ دعا کران؟ یُس انسان نبیَس خلاف دعا کرِ، سُہ گوٚو برباد۔ نبیَس خلاف چھُنہٕ دعا یِوان کرنہٕ، یہِ چھُ خۄداے سُنٛد نبی، یہِ چھُنہٕ عام انسانا کینٛہہ۔" تہٕ تِمو دوٚپ، "یہِ نَے چھُ ماننٕے۔" تِمو کٔر کٲم، تِمو نی تحفہٕ، تحائف وغیرہ تَمہِ گرٕ واجنہِ، یِم حظ گٔے ہدیہِ، یہِ گوٚو سانہِ طرفہٕ فلٲنی چیٖز۔ مگر اکھ کٲم چھے کرٕنۍ، یِم ہیٖرٕ تہِ چٲنی، یِم تحفہٕ تہِ چٲنی، یہِ سۄن تہِ چونُے، یہِ مال و دولت چونُے سورُے۔ اکھ کٲم کرناو، پنُن گرٕ وول کرناوُن بد دعا کرنہٕ خٲطرٕ تیار موسیٰ علیہ الصلوۃ والسلام۔ سُہ کرُن بس تیار ییٚمہِ کامہِ، بس دعا کرِ سُہ، یُتُے چھُ، یہِ گوٚو سورُے چون۔ متے گرٕ واجِنۍ، یہِ حظ کرو، یہِ حظ کرو، وغیرہ گوٚو بلعام تیار، کھٲلِن یِم أکِس پہاڑس پٮ۪ٹھ۔ قومِ عمالقہ وٲلۍ، ؤلِو حظ، أسۍ حظ کرو موسیٰ علیہ الصلوۃ والسلامس بد دعا۔ یُتھُے بد دعا لوگُن موسیٰ علیہ الصلوۃ والسلامس کرُن، یہِ چھُ الٹہٕ گژھان قومِ عمالقہس۔ کران چھُ ہُمن، گژھان چھُ قوم والٮ۪ن۔ دوٚپ، سُہ بلعام، اَمی خٲطرٕ دِژے پونٛسہٕ ییٚتہِ، یوٗتاہ سۄن ییٚتہِ، تحفہٕ تہِ آیہِ، ژٕ چھُکھ بد دعا اَسی کران۔ تٔمۍ دوٚپ، بد دعا چھُس نہٕ تۄہہِ کران کینٛہہ، بہٕ چھُس ہُمن کران۔ البتہ میانہِ زبانہِ پٮ۪ٹھ مۄکلیو میون کنٹرول، یہِ روٗز نہٕ میٲنِس اختیارس، کنٹرولس منٛز کینٛہہ۔ یہِ چھُ تۄہہِ خلاف گژھان، اتھ ہٮ۪کہٕ نہٕ بہٕ کِہیٖنۍ تہِ کٔرِتھ۔ أتھۍ سۭتۍ کیٛاہ گوٚو؟ ییٚلہِ بلعامن بد دعا کریاو، یہِ زبان آیہِ لٹکاونہٕ ہوٗنۍ سٕنٛدۍ پٲٹھۍ بۄن کُن۔ اوس مستجاب الدعوات۔ قرآنِ پاکس منٛز چھُ اللہ تعالیٰ فرماوان، فَمَثَلُهُ كَمَثَلِ الْكَلْبِ۔ أمۍ سٕے بلعام مستجاب الدعوات سٕنٛز مثال ہسا گٔے وۄنۍ ہوٗنۍ سٕنٛز مثال۔ تباہ کٔمۍ کوٚر؟ پتہٕ دوٚپُن قومِ عمالقہ والٮ۪و، او قومِ عمالقہ والیو، کینٛہہ نہ چھُ پرواے، تِم تہِ کرو ہلاک أسۍ۔ سُہ لشکر ترٛاوو نہٕ یَلہٕ، بہٕ گوس لعنتُک گرفتار، مگر تِم تہِ بچاووکھ نہٕ وۄنۍ کینٛہہ، تِم تہِ مۄکلاوو۔ کٲم کٔرِو، پننہِ علاقہٕ چہِ نوجوان جمیٖل تہٕ حسیٖن لڑکی أنِو چُنِتھ، تِم کٔرِوکھ تیار، پتہٕ دِیِو تِمن کینٛہہ سامان اور تِم ترٛٲیِو أتھۍ لشکرس منٛز تُہۍ۔ یُس موسیٰ علیہ الصلوۃ والسلام لشکر چھُ، أتھۍ منٛز کٔرِو دٲخل تِم۔ کٲشِر پٲٹھۍ تِم کٕنن اَتہِ، خرید و فروخت کٕنن، سامان کٕننہِ گژھن، سیلز لیڈی بنٲیِو تِم، کٕنن اَتہِ سامان تِم۔ اگر یِمو منٛز کٲنٛسہِ دعوت دِژ گۄناہٕچ، یِمن دٔپۍزیو منع کٔرۍزیوکھ نہٕ کینٛہہ۔ گٔے تِم خواتیٖن کٔژ آسہٕ تِم، گٔے تِم۔ موسیٰ علیہ الصلوۃ والسلامو کریاو حُکُم، اے میانہِ اُمتیو، پننٮ۪ن چشمن کٔرۍزیو رٲچھ۔ أکِس قوم کِس سردارس پیٚیہِ أکِس خاتوٗن کُن نظر۔ نظرٕے ہوت پیٚیہِ، دِل گوٚو فریفتہ۔ أمِس دوٚپُن، گۄناہ کرِکھا مےٚ سۭتۍ؟ تٔمۍ دوٚپُس، ہاں، بِلکُل، بہٕ چھَس تیار، اس لیے کہِ پالسی ٲس یِہوٚے۔ تٔمۍ کٔر کٲم، تٔمِس نرِ ترٛٲونَس تھپھ، نیر موسیٰ علیہ الصلوۃ والسلامس نِش۔ اے موسیٰ، مےٚ چھُ ییٚمِس سۭتۍ گۄناہ کرُن، مےٚ چھِ ییٚمِس سۭتۍ پنٕنۍ خٲہِش پوٗرٕ کرٕنۍ، مےٚ چھُ معلوٗم اجازت دی ہم نہٕ کینٛہہ، ژٕ اجازت دِکھ یا نہ دِکھ، مےٚ چھُ تیٚلہِ تہِ ییٚمِس سۭتۍ یہِ گۄناہ کرُن۔ تٔمۍ نیوٗ گۄناہ کٔرِتھ، اللہ تعالیٰ چھُ عذاب برساوان۔ حدیث پاکس منٛز چھُ گۄڈٕنیُک فتنہٕ یُس بنی اسرائیلس پٮ۪ٹھ برپا گوٚو، کانت فی النساء، أکِس مستورات ذٔریعہٕ گوٚو برپا۔ یُتھُے عذاب اللہ تعالیٰ ہن اَمہِ گۄناہ کہِ سبب نٲزِل کوٚر، 80,000 افراد چھِ آنن فانن منٛز ہلاک گژھان اَمہِ سۭتۍ۔ یوٗت بوٚڑ بار گۄناہ، دَپان، مولانا، مےٚ کیٛاہ گژھِ اَمہِ گۄناہ سۭتۍ؟ تیوٗت تباہ کُن گۄناہ، اللہ تعالیٰ کٔرِن رحم۔ اور ساروی کھۄتہٕ بوٚڑ بار قۭمتی ہتھیار چھُ باطلس یِہوٚے۔ کُس؟ نوجوان خواتین، ساروی کھۄتہٕ قۭمتی تریٖن ہتھیار۔ ایٹمی ہتھیار نِیہِ نہٕ تیٖژ تبٲہی مچٲیِتھ کینٛہہ، ییٖژاہ یہِ خاتوٗن مچاوان چھِ تبٲہی۔ واقعی، ایٹمی ہتھیارو سۭتۍ گژھِ ایمان وول ییٚمہِ دُنیا منٛز بیٚیِس عالمس منتقل۔ ایمان رایس نہٕ کینٛہہ، خۄداے سُنٛد تعلق رایس نہٕ کینٛہہ، بلکہِ تَمہِ ساتہٕ چھُ اِنسانس ایمان قوی تہٕ مضبوٗط آسان۔ صحیح چھا کِنہٕ غلط چھُ؟ مگر یُس یہِ چیٖز چھُ، اللہ تعالیٰ کٔرِن رحم، اکھ چھُ یہِ غلام بناوان اِنسانس اور بیٚیہِ چھُ یہِ ایمان تہِ ختم نِوان۔ میانہِ ساتہٕ لگاو لگاو تیٖر، میون مول موج گژھن قربان چانہِ جوٲنی پٮ۪ٹھ۔ تٔمۍ صحابین کٔر کٲم، لتن تل تھٲوٕن یہِ پنٕنۍ زنٛگ اور لم ہیوٚتنس یہِ جُدا کٔرِتھ۔ اکی اتھٕ سۭتۍ اوس لڑان کٲفرن سۭتۍ۔ اے میانہِ محبوب، آز چھُ چون غلام عبیدہ چانٮ۪ن مُقدس قدمن منٛز زُو دِتھ ییٚمہِ دُنیا منٛز نیران۔ عرض کوٚرُن، حضرت، یہِ شہادت چھِ ما قبوٗل؟ حضرتن آو چشمانِ مُبارکن اوٚش ؤسِتھ، ووٚنُس، ہا میانہِ صحابی، چٲنۍ شہادت گٔے قبوٗل۔ قویت بالشباب، فرمووُکھ، مدد آو کرنہٕ اَسہِ نوجوانو ذٔریعہٕ۔ حضرت اوٚن انقلاب نوجوٲنی ذٔریعہٕ یتھ اُمتس۔ ییٚمہِ ساتہٕ نبوت میلے، تَمہِ ساتہٕ کیٛاہ عمرِ شریف ٲس؟ 40۔ 30 پٮ۪ٹھ چھِ آسان تقریباً 45 ؤرین تام نوجوٲنی۔ قوت چھِ آسان اِنسانس۔ یِمن یہِ عمر چھِ آسان نوجوٲنی ہٕنٛز عمر۔ أتھۍ عمرِ منٛز چھُ نبی پاک علیہ السلام انقلاب انان اُمتس، انقلاب انان قومس۔ اور یُس امہِ نبوت برونٛٹھ یۄس زندگی ٲس، سۄ کتہِ ٲس گُزاران؟ غارِ حراس منٛز۔ واریاہ وقت چھُ حضرتو غارِ حراس منٛز گُزورمُت۔ رِوایتن منٛز چھُ 30 دۄہ، 15 دۄہ، 10 دۄہ، 8 دۄہ، 40 دۄہ تہِ کُنہِ ساتہٕ مسلسل غارِ حراس منٛز روزان، أتی عبادت کران، أتی اللہ تعالیٰ ہس پُکاران۔ حضرت خدیجہ کُنہِ ساتہٕ توشہٕ سوزان، کُنہِ ساتہٕ چھِ پانہٕ تشریف انان تہٕ توشہٕ نِوان۔ ہمہ تن ٲسۍ مشغول اللہ تعالیٰ سٕنٛز عبادتس منٛز۔ کِتھ پٲٹھۍ ٲسۍ عبادت کران؟ اس لیے کہ کانٛہہ وحی ٲس نہٕ نٲزِل گٔمٕژ کینٛہہ۔ محدثین فرمان، الہام تہٕ کشف ذٔریعہٕ ٲسۍ عبادت کران نبی پاک علیہ الصلوۃ والسلام۔ دِلس منٛز اوس کانٛہہ داعیہ پٲدٕ گژھان، تمی مطابق ٲسۍ عمل کران۔ یعنی ییٖژاہ طویل زندگی گُزر حضرتو کتہِ؟ تنہٲیی منٛز۔ کیٛاہ ٲسۍ تتہِ کران؟ پننِس مالکس یاد، پننِس ربس ٲسۍ یاد کران۔ سمجھ آو تۄہہِ حض؟ یہِ گٔے جوٲنی۔ حضرت ابابکر صدیق، ییٚمہِ ساتہٕ نبوت تِمو حضرتن ہٕنٛز قبوٗل کٔر، عمرِ شریف کیٛاہ ٲس؟ 17 وُہٕرۍ۔ کٔژ وُہٕرۍ؟ 17 وُہٕرۍ ٲسۍ۔ گۄڈٕنیتھ چھُ تصدیق کران صدیق اکبر سٲنِس حبیبس۔ حضرت امام ابو حنیفہ علیہ رحمہ چھُ عرض کران، حضرت، ایمان والیو منٛز کٔمۍ چھُ گۄڈٕنیتھ ایمان قبوٗل کوٚرمُت؟ فرموکھ، احرار مردو منٛز کوٚر صدیق اکبرن ایمان قبوٗل۔ آزاد مردو منٛز کوٚر حضرت صدیق اکبر رضی اللہ تعالیٰ عنہ ایمان قبوٗل۔ اور حضرت علی اوس ایمان قبوٗل کوٚرمُت رضی اللہ عنہ، نابالغ ٲسۍ۔ حضرت زید رضی اللہ تعالیٰ عنہ ایمان قبوٗل کوٚرمُت، مگر تِم تہِ ٲسۍ لۄکٹی۔ ییٚمہِ ساتہٕ صدیق اکبرس تامَتھ یہِ ایمان ووت، امی ساتہٕ، امی گھڑی چھُ اکھ اعلان کران پننہِ ایمانُک، اور امی ساتہٕ چھِ محنت کران۔ مےٚ کریاو ٲدۍ عرض، پانٛژھ افراد چھِ کٔژن تام دۄہن منٛزٕے تیار کران حضرت صدیق اکبر۔ پانٛژھ سوال، پانٛژھ افراد۔ حضرت عثمان غنیَس چھِ انان، حضرت زبیر عوامس چھِ انان۔ یِتھے پٲٹھۍ چھِ پانٛژن افرادن انان نبی سٕنٛدِس دربارس منٛز۔ پانٛژوے افراد چھِ کلمہٕ پران اور پانٛژوٕنی افرادن چھِ نبی پاک علیہ الصلوۃ والسلام نمازِ ہٕنٛز تلقین کران۔ انقلاب کٕمو اوٚن؟ نوجوانو اوٚن انقلاب۔ یِم غزوہ بدرس منٛز یُس نوجوان گۄڈٕنیتھ شہید گوٚو، سُہ کُس اوس؟ حضرت عبیدہ رضی اللہ تعالیٰ عنہ، عبیدہ بن حارث۔ ییٚمہِ ساتہٕ کٲفرن ہٕنٛدِ طرفہٕ ترٛےٚ نفر آیہِ، یورٕ گٔے ترٛےٚ نوجوان۔ گۄڈٕ گٔے انصاری ترٛےٚ نوجوان، تِمو دوٚپُکھ، عربہٕ والیو، أسۍ چھِنہٕ یِمن سۭتۍ لڑان پڑان، یِمن ہے جنگٕے تگان، أسۍ کیٛاہ لڑو یِمن سۭتۍ؟ پتہٕ چھِ حضرت نبی پاک علیہ الصلوۃ والسلامن ترٛٮ۪ن صحابہ صٲبن روانہٕ کران۔ اکھ چھُ حضرت حمزہ آسان، حضرت علی رضی اللہ تعالیٰ عنہ آسان، حضرت عبیدہ بن حارث رضی اللہ تعالیٰ عنہ آسان۔ نوجوان چھِ آسان، یِم مدِ مقابل ترٛےٚ آیہِ، تِمن چھِ تمی ساتہٕ زیر نِوان تِم کٔرِتھ، واصلِ جہنم نِوان کٔرِتھ۔ البتہ حضرت عبیدہ رضی اللہ تعالیٰ عنہ، تِمن چھُ زخم اکھ لگان، گہرٕ زخم۔ تہٕ حضرت علی رضی اللہ تعالیٰ عنہ تِمن پھیکِس پٮ۪ٹھ تُلان اور واتناوان چھِکھ نبی پاک علیہ الصلوۃ والسلامن نِش۔ حضرتن برونٛٹھ کَنہِ چھُ یِوان حضرت عبیدہ ترٛاونہٕ، نوجوان صحابی چھُ۔ یُتھُے حضرتن برونٛٹھ کَنہِ آو ترٛاونہٕ، یِمن ٲس گرد کھٔژمٕژ مُبارک رویس۔ حضرت چھِ پننیو مُقدس مُطہر اتھو سۭتۍ یہِ گرد صاف کران أمِس نوجوانس۔ یعنی کۭتۍ خۄش آسن نبی پاک علیہ الصلوۃ والسلام، کیٛاہ نوجوان چھُ، پنٕنۍ زندگی چھُ قربان کران میانہِ دیٖنہٕ باپتھ۔ حضرت چھِ یہِ گرد صاف کران۔ حضرت عبیدہن کوٚر عرض، یا رسول اللہ صلی اللہ علیہ وسلم، تُہۍ چھُو حض کینٛہہ چیٖز یاد پٮ۪وان؟ فرموس، میانہِ صحابی، کیٛاہ چھُم یاد پٮ۪وان؟ عرض کوٚرُن، حضرت، یُس تُہُنٛد چچان ابو طالبن تۄہہِ متعلق قصیٖد بیان کریاو، تُہۍ چھُوا یادٕے سُہ؟ تٔمۍ ونیاو نہ حض، أسۍ حض بچھاوو لاشن ہٕنٛدۍ ڈیر تۄہہِ برونٛہہ کنہِ۔ یا رسول اللہ، دشمنن دِمو نہٕ تۄہہِ تام واتنہٕ کینٛہہ۔ میانہِ حبیب، أمِس ابو طالبس نہ حض میلیوٕے موقعہٕ کرنس کینٛہہ۔ تٔمۍ پٔرۍ اشعار، تٔمۍ پوٚر نعت تُہنٛدِس شانس منٛز، مگر موقعہٕ میلیوس نہٕ کینٛہہ۔ اے میانہِ محبوب، آز چھُ چون غلام عبیدہ چانٮ۪ن مُقدس قدمن منٛز زُو دِتھ ییٚمہِ دُنیا منٛز نیران۔ عرض کوٚرُن، حضرت، یہِ شہادت چھِ ما قبوٗل؟ حضرتن آو چشمانِ مُبارکن اوٚش ؤسِتھ، ووٚنُس، ہا میانہِ صحابی، چٲنۍ شہادت گٔے قبوٗل۔ نوجوان، تُہۍ ؤنۍتو، کۭتۍ خۄش آسن حضرت نبی پاک صلی اللہ علیہ وسلم۔ جنگِ احدُک موقعہٕ چھُ، اکھ صحابی چھُ حضرت سعد رضی اللہ تعالیٰ عنہ، اصل اوس یِمن سعدٕے ناو، کُنیت اوسُکھ ابو سعید خدری رضی اللہ عنہ۔ یہِ تہِ چھُ نوجوان۔ ییٚمہِ ساتہٕ جنگِ احد گوٚو، تَمہِ ساتہٕ چھُ حضرت سعد فرماوان، جنگِ بدر ییٚمہِ ساتہٕ گوٚو، بہٕ نہ حض کوٚرہس قبوٗل کینٛہہ۔ وجہ کیٛاہ؟ مےٚ اوسُم کمٕے عمر۔ اصوٗل چھُ، حضرت اوس مقرر کوٚرمُت، 15 وُہُر یا 15 وُہُر اپور یُس آسہِ، سُے نِمہون۔ یُس 15 یا 15 بۄن آسہِ، 15 بۄن آسہِ، سُہ ہسا نِمہون نہٕ کینٛہہ۔ حضرت سعد گوٚو بہرحال رضی اللہ تعالیٰ عنہ، فرمووُکھ کہِ بہٕ ہسا اوسُس أکِس کنہِ پٔتۍ کِنۍ بِہِتھ اور اوسُس کٲفرن تیٖر لگاوان۔ تِمن اوس خطرناک نشان، ییٚلہِ تیٖر لگایَکھ، سُہ اوس نشانس لگان۔ پِلناوان اوس پانہٕ حضرت رسول اکرم صلی اللہ علیہ وسلم۔ تُہۍ ؤنۍتو، کۭتۍ خۄش آسن نبی پاک علیہ الصلوۃ والسلام کہِ حضرت چھِ تیٖر پِلناوان، یہِ نوجوان چھُ کیٛاہ کران؟ کمان چلاوان حض۔ یُسُے تیٖر لگاوان، آیس لگان، یُسُے تیٖر لگاوان، آیس لگان۔ یُتھُے حضرتن جوش آو یہِ وٕچھِتھ کہِ کیٛاہ صحابی چھُ مےٚ، کیٛاہ دیوان یہِ لڑکہٕ چھُ میٲنِس دیٖنس گوٚمُت۔ لگاوان چھِ تیٖر، لگاوان، حضرتن آو جوش۔ جوش سان فرموس، ارم ارم یا سعد، فداک ابی و امی۔ دوٚپُس، اے میانہِ سعد، لگاو، لگاو تیٖر، میون مول موج گژھن قربان چانہِ جوٲنی پٮ۪ٹھ۔ انسان حظ کُنہِ ساتہٕ چھُ مےٚ وۄجد یِوان یِم الفاظ پٔرِتھ کہِ کیٛاہ جوٲنی ٲس تِمن صحابہ کرامن۔ اکھ صحابی غزوہ بدرِ وِزِ شریٖک گژھان، نوجوان چھُ آسان۔ یُتھُے شریٖک گوٚو، تہٕ أکۍ کٲفرن تُج تلوار تہٕ لگٲوٕن یتھ پھیٚکِس۔ کتھ لگٲوٕن؟ پھیٚکِس لگٲونس۔ یہِ پھیوٚک گوٚو جُدا ییٚمہِ جسمہٕ نِش۔ مگر لٹکِتھ روٗد، مُسلہِ پیوٗنٛتاہ روٗد أتھۍ کُن، یہِ اوس لٹکان۔ یہِ اوس تٔمِس صحابی، سلام ٲسِن سانہِ طرفہٕ، یہِ اوس تٔمِس ستاوان یہِ نٔر نا لٹکٕنۍ۔ تٔمۍ صحابین کٔر کٲم، لتن تل تھٲوٕن یہِ پنٕنۍ زنٛگ اور لم ہیوٚک نہٕ یہِ جُدا کٔرِتھ۔ اکی اتھٕ سۭتۍ اوس لڑان کٲفرن سۭتۍ حظ۔ تُہۍ ؤنۍ تو، ییٚلہِ حضرت یہِ منظر آسن وٕچھان، کوٗت آسہِ ہا دِل خۄش گژھان یِمن صحابن کُن وٕچھِتھ۔ دُعا نیرِ ہا نا حضرت نبی پاک علیہ الصلوۃ والسلام؟ کیٛاہ دُعا کوٚرُکھ ییٚمہِ ساتہٕ غزوہ احد اوس، ییٚمہِ ساتہٕ صحابہ لڑان ٲسۍ کٲفرن خلاف، ییٚمہِ سایڈٕ شِکست آمژٕے اور ہُپٲرۍ چھِ یِم پوٗرٕ تیٲری سان آمٕتۍ۔ تَمہِ ساتہٕ چھُ غزوہ احد وِزِ أکِس خٲمس منٛز صدیق اکبر فرماوان، بہٕ ہسا گوس دٲخل، تِم ٲسۍ پہرٕ دٲری خٲطرٕ تَمہِ ساتہٕ مُقرر آمٕتۍ کرنہٕ صدیق اکبر۔ بہٕ ہسا اوسُس پہرٕ دِوان خٲمس حضرتن۔ أنٛدرٕ کنہِ وٕچھ مےٚ حضرت چھِ آہ و زٲری کران، گِڑگِڑاوان چھِ پننِس رۄبس۔ صدیق اکبر فرماوان، یِم دستِ پاک ٲسۍ حضرتو بُلند کٔرمٕتۍ، بغلن ہٕنٛز سفیدی ٲس أتھۍ یِوان، ژادرِ مُبارک تہِ ٲس مُقدس پھیٚکیو پٮ۪ٹھ بۄن ؤژھمٕژ۔ حضرت چھِ زارٕ پار کران پروردگارس، اور أتھۍ زارٕ پارس درمیان، تُہۍ وٕچھِو، بہٕ چھُس عرض کران، کۭتیاہ خۄش کریایہِ صحابہ کرام رسول پاک علیہ الصلوۃ والسلام۔ تِم عملہٕ، تِژھ زندگی، تِژھ جوٲنی گُزٲر تِمو۔ حضرتن ٲس زبردست خوشی صحابن کُن وٕچھِتھ گژھان۔ ییٚمہِ ساتہٕ دُعا ٲسۍ کران، دُعا کران کران چھِ اللہ تعالیٰ ہس عرض کران، یا اللہ، میانہِ پروردگار، ان تہلک ہذہ العصابہ، اگر یہِ میانہِ نوجوان ہٕنٛز جماعت ختم گٔیہِ مولا، اگر یہِ میٲنۍ نوجوان صحابہ ختم گٔیہِ، لن تعبد ابدا، قیامت کِس صبحس تام کری نہٕ کانٛہہ پوٗجا تہٕ کانٛہہ عبادت کینٛہہ، اس لیے کہِ یِمٕے چھِ میٲنِس دیٖنس بکار لٔگمٕتۍ، ؤدِتھ لٔگمٕتۍ یِمٕے دیٖنس۔ بہٕ چھُس نوجوان عرض کران، اگر سٲنۍ جوٲنی آسہِ واتان، تُہۍ ؤنۍ تو کوٗت زخم آسہِ واتان نبی پاک علیہ الصلوۃ والسلام، کِنہٕ خۄش گژھن؟ یِم نوجوانن پنُن عزت برباد کوٚر، پنٕنۍ جوٲنی گۄنہن لٲج، پنٕنۍ جوٲنی ڈسکو ڈانسن لٲج، کیٛاہ تٔمِس جوانس آسہِ نا خۄش حضرت رسول پاک علیہ السلام؟ سارنٕے محسنن وول مےٚ احسان نکھٕ، یِمو تہِ اَسہِ پٮ۪ٹھ کُنہِ قٕسمُک احسان کریاو، سارنٕے وول بدلہٕ نکھٕ۔ صدیق، چون بدلہٕ ہٮ۪کے نہٕ بہٕ نکھٕ وٲلِتھ کینٛہہ، ژےٚ کری اللہ تعالیٰ پننہِ فضلہٕ سۭتۍ پانے رٲضۍ، نبی ہیٚکہِ نہٕ چون احسان نکھٕ وٲلِتھ کینٛہہ۔ سمجھ آوا؟ تُہۍ ؤنۍ تو کیٛاہ زندگی گُزٲرِتھ گٔے تِم صحابہ کرام کہِ حضرت چھِ صدیق اکبرس ونان، صدیق، سارنٕے ہُنٛد وولُم نکھٕ، مگر چون ہٮ۪کہٕ نہٕ بہٕ نکھٕ وٲلِتھ کِہیٖنۍ۔ اس لیے کہِ پنُن سورُے گرٕ بار، پنُن زندگی، پنُن مال و دولت لُٹاو صدیق اکبر رضی اللہ تعالیٰ عنہ۔ غارِ ثورس منٛز چھِ تشریف نِوان، مشرکین مکہ چھِ تلاش کران، بلکہ انعام آو لگاونہٕ، یُس نبی سٕنٛز پتہ ونہِ، تٔمِس حظ میلن 100 اوٗنٹ انعام، یُس صدیق سٕنٛز پتہ ونہِ، تٔمِس تہِ میلن 100 اوٗنٹ انعام۔ البتہ یِمنٕے کٹھِن حالاتن منٛز چھُ حضرت صدیق اکبرو پننہِ بیٹی حضرت اسماس نشاندہی کٔرمٕژ، أسۍ تہٕ میون محبوب کتہِ آسہِ؟ اے اسما، توٗرۍ ٲسۍ زِ کھٮ۪ن چٮ۪ن واتناوان۔ معصوم بچی چھِ۔ تُہۍ ؤنۍ تو، قربان کِتھ پٲٹھۍ کوٚر صدیق اکبرن پنُن گرٕ بار؟ نہ چھُنہ خوف کہِ أمِس بچی ہیٚکہِ کانٛہہ تکلیف تہِ واتٕنۍ۔ ابو جہلن لگٲو تہِ چھپار، یُس ابو جہل زُو ہیٚکے دِتھ، مگر نبی سُنٛد اتا پتا بہٕ وَنَے نہٕ کینٛہہ۔ یہِ جوٲنی ٲس، یہِ زندگی ٲس۔ یعنی انسان صحابانہ زندگی کم سے کم پرو، پتہٕ وٕچھو کیٛاہ دیوان ٲسۍ گٔمٕتۍ تِم حضرت نبی پاک علیہ الصلوۃ۔ اور أسۍ چھِ بالکل مٔشتھٕے گٔمٕتۍ نبی سٕنٛدِ طریٖقہٕ، بلکہِ اللہ تعالیٰ کٔرِن رحم، واریاہ نوجوان چھِ یتھ پِروارِ منٛز یِمن نبی سُنٛد ناو تہِ چھُنہٕ معلوٗم کینٛہہ۔ اکھ صحابی چھُ حضرت معاویہ ابن قرہ رضی اللہ تعالیٰ عنہ، اکھ گوٚو معاویہ بن سفیان رضی اللہ عنہ، بیٛاکھ گوٚو بیٛاکھ صحابی معاویہ ابن قرہ۔ تِم ٲسۍ کٲم کران، تِم ٲسۍ پنُن گریبان یَلَے تھاوان، سردی ٲسِن، گرمی ٲسِن، یہِ اوس یَلَے آسان، سیٖنہٕ مُبارک اوس یَلَے آسان۔ صحابہٕ صٲب فرموس، او معاویہ، ژٕ کیٛازِ چھُکھ یہِ گریبان پنُن یَلہٕ تھاوان؟ سردیَن منٛز ٲسۍ یہِ بنٛد کران، تۭر آسی لگان، یوٗت کیٛاہ چھُ یہِ گرم گژھان، ژٕ چھُکھ یَلَے تھاوان؟ دوٚپمَس، گرما ورما چھُم نہٕ گژھان کینٛہہ۔ ییٚمہِ ساتہٕ گۄڈٕنیُک مُلاقات اَسہِ مٲلۍ پتھرو کریاو حضرت رسول پاک علیہ الصلوۃ والسلامس سۭتۍ، گۄڈٕنِچ نگاہ مےٚ ییٚمہِ ساتہٕ پننِس نبیَس ترٲو، تَمہِ ساتہٕ اوس میٲنِس حبیٖبس یہِ گریبان یَلَے، سیٖنے مُبارک اوس یَلہٕ۔ مےٚ آیم تیٖژ سۄ ادا پسنٛد، تیٖژ آو سۄ منظر مےٚ پسنٛد۔ وۄنۍ معاویہ، سردی لٔگِن یا گرمی گٔژھِن، مےٚ چھُنہٕ کٕہٕنۍ تہِ پرواے، بس پوٗرٕ زندگی روزِ معاویہ اَمی طریٖقہٕ، اس لیے کہِ سۄ ادا آیہِ مےٚ سٮ۪ٹھاہ پسنٛد پننِس حبیٖب سٕنٛز۔ یہِ ٲسۍ زندگی گُزاران صحابہ کرام، یعنی أکِس أکِس ادہس دیوان۔ حضرت انس فرمان، اَکہِ دۄہ حظ وُچھُم پنُن نبی علیہ الصلوۃ والسلام غذا تناول فرماوان، اور سیُن اوس ماز تہٕ اَلہٕ یِکوَٹَے آسہٕ آمژٕ رَننہٕ، ماز تہٕ اَلہٕ۔ حضرت انس اوس نا خادمِ رسول، تِم ٲسۍ خدمت کران سٲنِس حبیبس، 10 ؤرین کٔرٕکھ خدمت۔ نوجوان اوس، لۄکُٹ بچہٕ اوس، یِہُنٛد چھِ خدمت کٔرمٕژ۔ فرمووُکھ کہِ حضرت ٲسۍ امہِ سِنہِ منٛز کدو تلاش کران، الہٕ حظ کران تلاش، پتہٕ ٲسۍ تناول کران۔ حضرت انس فرماوان، نوجوان چھُ، لۄکُٹ چھُ، ییٚمہِ ساتہٕ مےٚ یہِ منظر وُچھ، میون حبیب چھُ سِنہِ منٛز الہٕ تلاش کران، مےٚ لاج نہٕ الہٕ کھیٚنۍ کینٛہہ، یہِ چھُنہٕ فرماوان حضرت انس کینٛہہ۔ وۄنۍ یِہوٚے منظر وُچھِتھ گوٚو مےٚ الن سۭتۍ محبت۔ یعنی یُس چیٖز تناول کرِ میون حبیب، مےٚ چھُم سُے چیٖز پسند تہٕ محبوب وۄنۍ۔ تُہۍ ؤنۍ تو، امہِ کھۄتہٕ کانٛہہ ہیٚکہِ اعلیٰ معیار زندگی ہُنٛد گُزٲرِتھ؟ یِمو پنٕنۍ جوٲنی، کٕہٕنۍ تہِ پرواہ نہٕ، کٕہٕنۍ تہِ پرواہ نہٕ، بس فدا حضرت رسول پاک علیہ الصلوۃ والسلام۔ اوے گٔے خۄش نبی علیہ السلام، کۭتیاہ ارشادات فرمٲیِکھ صحابن متعلق، اصحابی کالنجوم، میانیو امتیو، یِمو چھُ تارکن ہٕنٛدۍ پٲٹھۍ یِم صحابہٕ، یِمو چمکٲے پروردگارن، مگر یِمو کٔر اطاعت تہٕ فرما بردٲری، یِمو کٔر اطاعت تہٕ فرما بردٲری۔ ییٚمہِ ساتہٕ مدینہ پاکس منٛز تشریف نیوٗ، یِمو حضراتو سیرتس مطالعہ آسہِ کوٚرمُت، تِمن آسہِ معلوٗم، مدینہ پاک کٮ۪ن لُکن سۭتۍ آو معاہدٕ کرنہٕ، بلکہِ تِمن سۭتۍ گوٚو اکھ تحریری معاہدٕ کہِ اے مدینہ والیو، مدینہ کیو مسلمانو، اگر کانٛہہ مدینس پاکس منٛز اسہِ سۭتۍ لڑنہٕ یی، یعنی کانٛہہ دشمنی یوٗرۍ لڑنہٕ، تہٕ تُہۍ دِیِو ساتھ، نٮ۪بر چھنہٕ تُہنٛز ذمہ دٲری۔ نٮ۪بر کنہِ کیٛاہ گژھِ، أسۍ زانو تہٕ مہاجر زانن، تۄہہِ چھُو نہٕ نیٚبرِم ذمہ دٲری۔ ہاں، اگر أنٛدرٕ کنہِ یورٕ یی کانٛہہ ستاونہٕ، یورٕ یی کانٛہہ ظُلم کرنہٕ، تہٕ تیٚلہِ چھُو تۄہہِ ساتھ دیُن۔ ییٚمہِ ساتہٕ غزوہ بدر گوٚو، غزوہ بدرُک آسہِ تۄہہِ پیش خمہ معلوٗم، کیٛازِ گوٚو غزوہ بدر؟ مشرکین مکہ اوس نہٕ خۄش کہِ مدینہ پاکس منٛز روزن صحابہ کرام سکوٗن سان، نہ، تِمن اوس نہٕ یہِ خۄش گژھان کینٛہہ۔ مکہ منٛز ستٲے واریاہ زیادٕ مسلمان تِمو، صحابن آو ظُلم کرنہٕ، کیٛاہ کیٛاہ آو کرنہٕ، مگر تِمن اوس نہٕ خۄشی گژھان کہِ اتہِ کیٛازِ روزن سکوٗن سان، اتہِ چھُ فضا ہموار، اتہِ چھُ ماحول ہموار۔ ابو سفیانن کوٚر اکھ قٲفلہٕ روان مُلکِ شام، ابو سفیان سٕنٛزِ سربرٲہی منٛز۔ نیاز مالِ کثیر، اتھ یوٗت نفع میلہِ، سُہ سورُے نفع لاگو أسۍ مسلمانن خلاف۔ یہِ اطلاع ٲس نبی پاک علیہ الصلوۃ والسلام کہِ ابو سفیان سُنٛد قٲفلہٕ درٛاو مُلکِ شام، یُتھ تِمن نفع میلہِ، تہِ لاگن کتھ؟ اسہِ خلاف، اسہِ ستاونس، سٲنِس ظُلمس لاگن۔ اس لیے کٔرۍ حضرت و صحابہ کرام تیار، صحابہ، یِمن چھُ وتھ یپٲری مدینہ پاک کِنی مُلکِ شام۔ أسۍ گژھو، أسۍ رُکاوو ابو سفیان سُنٛد قٲفلہٕ، تاکہِ اسہِ پٮ۪ٹھ گژھِ نہٕ کانٛہہ ظُلم تہٕ کانٛہہ زیادتی کِہیٖنۍ تہِ۔ واریاہ دَپان، نہ حظ، اسلامس منٛز چھُ جنگٕچ دعوت۔ نہ، جنگٕچ دعوت چھَنہٕ کینٛہہ۔ ییٚمہِ ساتہٕ اللہ تعالیٰ چھُنہ بیان کران کہِ ییٚلہِ اجازت میلیو مسلمان لڑنُک، گۄڈٕنِچ آیت گٔے قرآنِ پاکس منٛز نٲزِل، "أذن للذين يقاتلون بأنهم ظلموا۔" رب فرمان، تِمن مظلوٗمن چھُ اجازت یِوان وۄنۍ جنگ کرنُک، یِمن پٮ۪ٹھ بے انتہا ظُلم آو ڈہاونہٕ۔ یہِ چھا کانٛہہ خونخوار زندگی؟ نعوذ باللہ من ذالک۔ یہِ چھا قتل و قتالٕچ دعوت کہِ یِم مکہ وٲلۍ 13، 14 ؤرین ٲسۍ ستاوان سٲنِس حبیبس تہٕ مسلمانن، تِمن چھُ اجازت یِوان دِنہٕ، مسلمانو، وۄنۍ کٔرِو کم سے کم پننِس پانس بچاو تُہۍ۔ یہِ چھُ آیت، "أذن للذين يقاتلون"، اجازت چھُ تِمن انسانن یِوان دِنہٕ، یِمن پٮ۪ٹھ بے انتہا ظُلم آو کرنہٕ، یِم واریاہ ستاونہٕ آیہِ، یِم واریاہ آیہِ شہیٖد کرنہٕ۔ یہِ چھا ظُلمٕے؟ یوٗت تہِ چھُنہ مُسلمانن اجازت کینٛہہ کہِ تِم بچاو کرن پننِس پانس، پننِس عزتس بچاین، پننِس زندگین بچاین، پننِس علاقس کرن تحفظ۔ ہر قانوٗنس منٛز، ہر مُلکس منٛز، ہر دُنیہکِس ہر علاقس منٛز چھُ قانوٗنن اجازت، اگر کانٛہہ ظٲلِم یی، تُہۍ بچٲیِو پنُن پان۔ اور اگر سُہ الٹہٕ مرِ، مرِن کانٛہہ پرواے چھُنہٕ، اَتھ چھُ اجازت تۄہہِ۔ چھا ہر کُنہِ جایہِ اجازت؟ کِہیٖنۍ نہٕ۔ چھا حظ کِنہٕ بہٕ چھُس پانے مولوی چھُ کرے کٲر دِوان؟ ہر دُنیہکِس قانوٗنس منٛز چھُ اجازت۔ اگر اورے آو تُہُنٛد عزت لُٹاونہِ کانٛہہ، تۄہہِ قتل کرنہِ کانٛہہ، کم سے کم اگر نہٕ کِہیٖنۍ تہٕ یورٕ مہ گٔژھِو، مگر کم سے کم بچٲیِو پنُن پان، پننِس عزتس، پننِس مالس کٔرِو رٲچھ۔ اسلام تہِ یی۔ یور مہ حظ گٔژھِو، مگر کم سے کم پنُن پان بچٲیِو، پننِس عزتس، پننِس مالس، پننِس علاقس کٔرِو تحفظ۔ بہرحال، بہٕ چھُس عرض کران کہِ یُتھُے حضرت نبی پاک علیہ الصلوۃ والسلام یِم صحابہ کرام روانہٕ کٔرۍ، 313 صحابہ ٲسۍ، ارادٕ اوس نہٕ لڑٲے کرنٕچ کینٛہہ، اس لیے آسہٕ تلوار تہِ ٲٹھے کِنہٕ ستے سۭتۍ، اوٗنٹ تہِ ٲسۍ کٔژ تام سۭتۍ، گُرۍ تہِ ٲسۍ کٔژ تام سۭتۍ، اور تِم تلوار تہِ آسہٕ نہٕ تیز کینٛہہ، تِم تہِ آسہٕ پھٕچمژٕے۔ درٛاے، مقصد چھُ بس قٲفلہٕ رُکاوو، ہُہ کرو نہٕ کینٛہہ۔ ابو سفیان اوس زبردست چالاک، تٔمۍ لگوو پتہ کہِ اسہِ ہسا چھِ مسلمان پتہٕ۔ تٔمۍ دوڑو اکھ نفر، دوٚپُس، "جلدی وات مکہ شریف، تتہِ ون مکہ والٮ۪ن کہِ قٲفلہٕ آو لُٹاونہٕ، بس ہُم ٲسۍ پرٛارنٕے کمہِ ساتہٕ تہٕ کٔژِ گٔڑی میلہِ اَسہِ موقعہٕ۔ تِمو کوٚر ابو جہلن اکھ قٲفلہٕ تیار، 1000 نوجوان آیہِ تیار کرنہٕ۔ یِمن ہتھیار تہِ ٲسۍ، 700 گُرۍ چھِ، 700 اوٗنٹ چھِ، سارنٕے چھِ تلوار، تیٖر کمان چھِ، یعنی پوٗرٕ تیٲری سان آیہِ یِم مدینہ طیبہ کُن۔ ابو سفیان سُنٛد قٲفلہٕ درٛاو۔ البتہ ابو جہل چھُ اورٕ پکان۔ حضرت لوٚگ معلوم کہِ ابو جہل درٛاو اورٕ۔ بہرحال وٲتۍ تِم بدرس منٛز۔ حضرت چھِ صحابہ صٲبن فرمان، صحابہ ؤنۍ تو، برونٛٹھ پکوا کِنہٕ واپس نیرو؟ اکھ مہاجر صحابی گوٚو کھڑا، عرض کوٚرُن، یا رسول اللہ، لڑو حظ۔ حضرت یِم آیہِ اس لیے اَسہِ تہِ چھُ کم سے کم گژھُن، أسۍ تہِ گژھو، أسۍ حظ لڑو۔ فرمووُکھ، مشورٕ دِیِو صحابہ۔ بیٛاکھ صحابی گوٚو کھڑا، سُہ تہِ اوس مہاجر۔ حضرت لڑو۔ فرمووُکھ، مشورٕ دِیِو صحابہ۔ تہٕ گوٚو حضرت سعد رضی اللہ عنہ کھڑا۔ یہِ اوس مدینُک سردار، قبیلُک اَکہِ۔ یُتھُے سعد ابن عبادہ کھڑا گوٚو رضی اللہ تعالیٰ عنہ، عرض کوٚرُن، یا رسول اللہ صلی اللہ علیہ وسلم، مےٚ حظ باسان، تُہۍ چھِو انصاری صحابہ صٲبن ہٕنٛدِس مشورس انتظار کران۔ تُہۍ چھِو کران سٲنِس مشورس؟ فرمووُکھ، ہاں، تُہنٛدسٕے مشورس ٲسۍ پرٛاران۔ عرض کوٚرُن، حضرت، مےٚ باسیو یِمو صحابہ صٲبو دِتیٛاو مشورٕ تہٕ سانہِ طرفہٕ تہِ اوس کٲفی۔ مگر ییٚلہِ تۄہہِ سانہِ مشورٕچ انتظار چھُ، تیٚلہِ بوٗزِو۔ حضرتو فرمووُکھ، اَسہِ چھُنہ تۄہہِ سۭتۍ معاہدٕ کوٚرمُت کہِ تُہۍ دِیِو اَسہِ ساتھ مدینہ پاکس منٛز یور، نٮ۪بر چھَنہٕ تُہٕنٛز ذمہ دٲری، تۄہہِ پٮ۪ٹھ چھُنہٕ لٲزِم۔ عرض کوٚرُن، حضرت، أسۍ نہ حظ چھِ موسیٰ سٕنٛدۍ حواری کینٛہہ علیہ الصلوۃ والسلام۔ تِمو وَنیٛاو موسیٰ علیہ الصلوۃ والسلامس، "اذهب أنت وربك فقاتلا إنا هاهنا قاعدون۔" اے موسیٰ، تُہۍ نیٖرِو علیہ الصلوۃ والسلام، بیٚیہِ گژھِ تُہُنٛد پروردگار، تُہۍ لٔڑِو، أسۍ وٕچھو تماش۔ میانہِ حبیب، أسۍ نہ حظ چھِ تِم کینٛہہ یِم تُہۍ تماش وٕچھن، أسۍ نہ حظ چھِ تِم کینٛہہ۔ حضرت، اگر تُہۍ اجازت دِیِو، سمندرن منٛز دوڑاوو گُرۍ أسۍ تُہنٛدِس اجازتس پٮ۪ٹھ۔ یوٚتَن تُہُنٛد قدمِ مبارک آسہِ، توٚتَن آسہِ انصارن ہُنٛد سرِ اقدس۔ أسۍ نہ حظ ترٛاوو تۄہہِ یا رسول تنہا کینٛہہ، أسۍ چھِ سۭتۍ سۭتۍ تۄہہِ۔ اگر آسہِ پنٕنۍ بچہِ پیٚن یتیٖم بناوٕنۍ، أسۍ حظ بناوو، مگر تُہُنٛد ساتھ نہ حظ ترٛاوو کینٛہہ۔ بے انتہا خۄش گٔے حضرت رسول پاک علیہ الصلوۃ والسلام۔ تٔتھۍ موقعس پٮ۪ٹھ فرموو کہِ اگر سورُے دُنیا أکِس وتہِ پٮ۪ٹھ پکہِ، انصاری پکن بدل وتہِ پٮ۪ٹھ۔ فرمووُکھ، محمد علیہ الصلوۃ والسلام کرِ انصارین ہٕنٛز وتھ اختیار۔ فرمووُکھ، انصارو، یِمن سۭتۍ تۄہہِ چھُو رشتہٕ، تِمن سۭتۍ چھُ مےٚ تہِ رشتہٕ۔ یِمن سۭتۍ تۄہہِ چھُو عداوت، تِمن سۭتۍ چھُ مےٚ تہِ عداوت۔ اے انصاری صاحب صٲبو، یِمن سۭتۍ تۄہہِ دوستی، تُہنٛدِس نبیَس تہِ تِمنٕے سۭتۍ دوستی۔ یِمن سۭتۍ تۄہہِ دُشمنی تھٲیِو، تُہنٛدِس نبیَس تہِ تِمنٕے سۭتۍ دُشمنی۔ عجیب عجیب منظر کٔرِتھ قٲیِم صحابہ کرام۔ بے انتہا خۄش گٔے حضرت رسول پاک علیہ الصلوۃ۔ یعنی مےٚ کوٚر عرض کہِ أسۍ تہِ گژھو تِژھ نوجوٲنی گُزٲرِتھ گژھٕنۍ کہِ حضرت گژھِ ہن اَسہِ تہِ خۄش۔ واقعی فلٲنی جایہِ یُس نوجوان چھُ، خۄش گژھِ ہا گژھُن حضرت نبی پاک علیہ الصلوۃ، نبی پاک علیہ السلام کم سے کم روضہ مبارکس گژھِ ہا دیٖدار۔ دوٚپُن، مےٚ چھُنہٕ کٕہٕنۍ تمنا مولوی صٲب، بس اکھ تمنا چھُ مےٚ۔ سُہ اوس زارو قطار ودان، دوٚپُن، مولوی صٲب، ییٚلہِ توٚتہٕ پٮ۪ٹھ واپس آوُس، دوٚپُن، دۄن دۄہن نہ چھُ مےٚ آرام آمُت کینٛہہ، أمۍ چیٖزن یُس بہٕ بے قرار کٔرِتھ، دوٚپُن، بہٕ حظ گٔیاس سیوٚد پاگل۔ وجہ کیٛاہ؟ یعنی دٲخلہٕ گوٚو نہٕ مےٚ نصیٖب، اوسُس بہٕ أکِس جایہِ بیان کرنہِ۔ بہرحال، پتہٕ ووٚن مےٚ نوجوان أکۍ، دوٚپُن، مولوی صٲب، مےٚ حظ چھُ ژےٚ سۭتۍ مُلاقات کرُن۔ دوٚپمَس، ٹھیٖک چھُ، ؤنِو کیٛاہ چھُ وَنُن؟ چھُنہ اَتٮ۪ن پَتہٕ بیان باز سَمکھان، وَنان أتی کانٛہہ حالت، مےٚ حظ چھُ مسلہٕ یہِ، مےٚ چھُ، دوٚپُن، نہ حظ، مےٚ چھُ تنہٲیی مسلہٕ۔ دوٚپمَس، پَکھ تیٚلہِ، فلٲنی جایہِ چھُ اَسہِ گژھُن۔ ژاے أسۍ میزبان سُنٛد گَرٕ۔ دوٚپُن، مولانا، الگ چھُ مےٚ ژےٚ سۭتۍ کَتھ کَرٕنۍ، مےٚ چھِ کَرٕنۍ الگ ژےٚ سۭتۍ۔ دوٚپمَس، ٹھیٖک چھُ۔ کوٚر تِمو کمرٕ اکھ خٲلی، ژاے أسۍ۔ دوٚپُن، مولوی صٲب، مےٚ چھُ وَنُن یہِ، مےٚ اوسُم مدینہ طیبہ گژھنُک سٮ۪ٹھاہ شوق۔ 24 وُہُر دوٚپُن چھُس بہٕ۔ سٮ۪ٹھاہ شوق اوس مےٚ مدینہ طیبہ گژھنُک۔ دوٚپُن، مےٚ حظ کٔر محنت مشقت وغیرہ وغیرہ۔ کٔرٕم حظ زادِ راہ تیار تہٕ ٹکٹ تہِ بٔرٕم۔ دوٚپُن، جدہ ووتُس بہٕ۔ کوٚت؟ جدہ ووتُس بہٕ۔ دوٚپُن، کیٛاہ تام گوٚو فِنگر پرنٹ وغیرہ لوٚگ نہٕ کینٛہہ۔ تہٕ تَتہِ چھِنہ تِم أچھَن تہِ وٕچھان، فِنگر پرنٹ تہِ وٕچھان۔ دوٚپُن، یہِ نہ حظ لوٚگ کینٛہہ تہٕ بہٕ حظ پھٔٹِس دۄیہِ دۄہہِ بعد تَتہِ واپس۔ سُہ اوس نہ حظ زارو قطار وَدان۔ مےٚ وُچھ تٔمِس ٲسۍ نہ یِتھ پٲٹھۍ سُہ اوٚش چھُنہ رَوان تہٕ دوا آسان، تِتھَے پٲٹھۍ اوس تٔمِس وَسان حظ۔ نوجوان، نیکوکار نوجوان، دوٚپُن، مولانا، مےٚ چھُ باسان خبر ایمان ما چھُ مےٚ سلب گوٚمُت۔ دوٚپمَس، خۄداے سُنٛد بندا، ایمان ما چھُ سلب گوٚمُت کینٛہہ۔ دوٚپُن، مےٚ ٲسٕم اَکٲے چاہت کہِ بہٕ گژھٕ ہا مدینہ طیبہس منٛز گژھُن اور نبی پاک علیہ السلام کم سے کم روضہ مبارکس گژھٕ ہا دیٖدار۔ دوٚپُن، مےٚ چھُنہٕ کٕہٕنۍ تمنا مولوی صٲب، بس اکھ تمنا چھُ مےٚ۔ سُہ اوس زارو قطار وَدان، دوٚپُن، مولوی صٲب، ییٚلہِ توٚتہٕ پٮ۪ٹھ واپس آوُس، دوٚپُن، دۄن دۄہن نہ چھُ مےٚ آرام آمُت کینٛہہ، أمۍ چیٖزن یُس بہٕ بے قرار کٔرِتھ، دوٚپُن، بہٕ حظ گٔیاس سیوٚد پاگل۔ وجہ کیٛاہ؟ یعنی دٲخلہٕ گوٚو نہٕ مےٚ نصیٖب۔ مےٚ دوٚپُس، خۄداے سُنٛد بندا، کانٛہہ مسلہٕ چھُنہٕ، یہِ چھُ تیُتھ مسلہٕ کینٛہہ، یہِ چھُنہٕ ایٖمانُک مسلہٕ کینٛہہ۔ اَتھ منٛز آسہِ اللہ تعالیٰ ہن خبر کیٛاہ بُلندی تَتھ تھٲومٕژ۔ دوٚپُن، پَتہٕ حظ اوسُم شوق، وۄنۍ وٕچھان بہٕ حضرت رسول پاک علیہ الصلوۃ والسلام خٲبہِ منٛز۔ دوٚپُن، الحمدللہ، دوٚپُن، مےٚ حظ گوٚو بے انتہا رٕتۍ پٲٹھۍ دیٖدار حضرت۔ بس سُہ اوس بے قرار گوٚمُت۔ دوٚپُن، "نہ حض مولوی صٲب، مےٚ وَن تہٕ مےٚ کیٛاہ عمل چھِ کَرٕنۍ، ییٚمہِ سۭتۍ مےٚ روزانہ گژھِ ہا حضرتن ہٕنٛز زیارت؟ حضرت، مےٚ ؤنۍ تو، مےٚ گژھِ ہا تور دٲخلہٕ گژھُن نصیٖب؟" سُہ اوس عجیٖب پٲٹھۍ وَنان، "یہِ حض، بہٕ گوس بالکل أنٛدرٕ نا ختم گوس بہٕ۔ مولانا، مےٚ میلے سعادت، بہٕ ہٮ۪کا نبی سٕنٛدِس روضے پاکس منٛز وٕچھِتھ؟" عجیٖب عجیٖب اوس سُہ کیفیت بِچور بیان کران۔ یعنی یِم تہِ پاک باز نوجوان چھِ یِم تہِ کٔشیٖرِ منٛز۔ یہِ 24 وُہُر آز اوس۔ مولانا، بس اَکٲے تمنا چھِ مےٚ زندگی ہٕنٛز، بس نبی پاک علیہ الصلوۃ والسلام گژھن مےٚ رٲضۍ آسٕنۍ۔ بہٕ حض چھُس کم سے کم 3000 کِنہٕ کٔژ ساس درود روزانہ پران۔ راتھ سمکھیوم نوجوانس، دوٚپُن، "10,000 درود چھُس بہٕ روزانہ مولوی صٲب پران۔ 10,000 درود"، دوٚپُن۔ بیٛاکھ تاجر اکھ چھُ، سُہ چھُ مےٚ یارٕے۔ دوٚپُن، "مولوی صٲب، کم سے کم چھُس بہٕ روزانہ 1500 پٮ۪ٹھ 2000 درود پاک پران۔" یعنی چھِ اکھ تصویٖرا یتھ انسانس نا خۄش چھُ انسانس دِل گژھان، سُہ چیٖز بوٗزِتھ، سۄ جوٲنی وٕچھِتھ، واقعی چھِ۔ البتہ مےٚ کوٚر عرض، اکثریت چھِ۔ وجہ کیٛاہ چھُ؟ یِم افراد بیدار چھِ، تِم چھِنہٕ کوٗشِش کران کینٛہہ۔ علاقس منٛز، یتھ نہ علاقس منٛز تہِ آسن خبر کۭتیاہ نوجوان بیدار، کانٛہہ علاقہٕ چھُنہٕ بانٛجہِ کینٛہہ، ہر علاقس منٛز چھُ بیدار نوجوان، پاک باز نوجوان، مگر بس خۄش چھِ تِم پننہِ عملہِ پٮ۪ٹھ۔ صحیح چھا کِنہٕ غلط چھُ؟ ہر علاقس منٛز چھُ بیدار افراد، کینٛہہ ذمہٕ دار چھِ بیدار، کینٛہہ والدین چھِ بیدار۔ تِمن چھُنہٕ خٲلی خاموش روزُن کینٛہہ، تِمن چھِ یہِ خاموشی ختم کرٕنۍ اور تِمن چھِ یہِ ملت کہِ بچاو خٲطرٕ کانٛہہ نتہٕ کانٛہہ صورت اختیار کرٕنۍ۔ اس لیے کہ یہِ ملت، یہِ چھِ پننہِ خوٗنہِ اقدسٕچ سیٖنچمٕژ نبی پاک علیہ الصلوۃ والسلام۔ واقعس پنُن خوٗن لگو نبی پاک علیہ الصلوۃ والسلام۔ صحابہ گٔے نہٕ یوں ہی تیار کینٛہہ، یِم چھِ چُنمٕتۍ نبی پاک علیہ الصلوۃ والسلام۔ حضرت عمر فاروق ییٚمہِ ساتہٕ ایمان نصیب گوٚو، خباب بن ارت اوس نا کھٔٹِتھ بِہِتھ حضرت فاطمہ بنت خطاب سٕنٛدِ گرِ۔ یُتھُے حضرت عمر فاروقن بیٚنہِ ووٚن، "فاطمہ، مےٚ تہِ واتناو تہٕ نبی سٕنٛدٮ۪ن قدمن منٛز، بہٕ تہِ کرٕ ہا ایمان قبوٗل۔" حضرت خباب آو نیٖرِتھ، دوٚپمَس، "عمر، خوشخبری بوز، کالہٕ کالٕے اوس گِڑگِڑومُت نبی پاک علیہ الصلوۃ والسلامو کعبُک غلاف رٔٹِتھ، یا اللہ، یا دِ عمر بن ہشامس ایمان، یا دِ عمر بن خطابس ایمان۔ اے عمر، خوشخبری ٲس نی، نبی سٕنٛز سۄ آہوزٲری گٔے چٲنِس حقس منٛز قبوٗل۔" یعنی حضرت چھِ گِڑگِڑاوان، حضرت چھِ ودان، افراد جمع کران۔ کِتھ پٲٹھۍ؟ پنُن خوٗن لگٲیِتھ، پنٕنۍ زندگی لگٲیِتھ، پنٕنۍ راتہٕ ہُشیار کٔرِتھ، صحابہ کرامن اکہِ اکہِ جمع کران۔ یۄس اُمت تِنکہٕ تِنکہٕ جمع کرے نبی پاک علیہ الصلوۃ والسلامو، آز چھِ سۄے اُمت بِکھران۔ أڑۍ چھِ یہودیتس کُن مٲیِل، أڑۍ چھِ اَمہِ الحادس کُن مٲیِل، أڑۍ چھِ کُکنتھ مٲیِل، مگر یِم ذمہ دار چھِ، تِم چھِنہٕ ذرہ برابر تہِ بیدار کینٛہہ۔ کم سے کم پگاہ گژھِ ہا ہاوُن لایق تہِ آسُن کینٛہہ۔ یا رسول اللہ، حضرت، بہٕ نہ حض چھُس بوٚڑ بارٕ کانٛہہ داعی کینٛہہ، البتہ اکھ حقیٖر کوٗشِش چھم کٔرمٕژ۔ یا اللہ، مےٚ تہِ کٔرۍتو یِمن اُمت کٮ۪ن داعین سۭتی کھڑا۔ حضرت حض آیا بلبل شاہ کشمیری پنُن علاقہٕ فدا کٔرِتھ۔ حضرت شیخ حضرت ہمدانی علیہ رحمہ، یِم حض آیہِ پنٕنۍ اولادن یتیٖم بنٲیِتھ، پنٕنۍ گرواجِنۍ بیوہ بنٲیِتھ، پنُن اولاد، پنُن تمام وطن، بلکہِ پنُن مُلک آیہِ قربان کٔرِتھ، وٲتۍ کٔشیٖر والٮ۪ن نِش۔ یا اللہ، مےٚ نہ حض کوٚر مُلک قربان کینٛہہ، مےٚ نہ حض کوٚر علاقہٕ قربان کینٛہہ۔ اکھ حقیٖر کوٗشِش کٔرٕم پننِس علاقس منٛز۔ یا اللہ، اگر نہٕ مےٚ یِمن افرادن سۭتۍ شٲمِل گژھِ، شُمار گژھِ کینٛہہ، کم سے کم یِہنٛدِ لاینہِ منٛز کٔرۍتو مےٚ کُنہِ جایہِ کھٔٹتھٕے کھڑا۔ تۄہہِ آسہِ بوٗزمُت کہِ حضرت موسیٰ علیہ الصلوۃ والسلامس، حضرت ابراہیم علیہ السلام، ییٚمہِ ساتہٕ نارس منٛز آو ترٛاونہٕ، ژٔر آیہِ کیٛاہ کرنہِ؟ ژھٮ۪تہٕ کرنہِ۔ کمہِ سۭتۍ؟ چونچس منٛز اوٚنُن آبہٕ قطرٕ اکھ، تمہِ سۭتۍ ژھیٚیہِ ہا سُہ۔ أمِس دوٚپُکھ، "ژَرِ ہَتَے، ژٕ کیٛاہ کَرَکھ یَتھ؟ نہ کَرِ نہٕ ییٚتہِ آبہٕ سمندر تہِ کِہیٖنۍ، ژٕ کیٛاہ کَرِ، چون آبہٕ چونچہِ کیٛاہ کَرٮ۪س؟" أمِس کِہیٖنۍ کَرِ نہٕ۔ البتہ ییٚمہِ ساتہٕ پگاہ کھڑا یِن کرنہٕ، کٕم ٲسۍ حضرت ابراہیم علیہ الصلوۃ بچاوَن وٲلۍ؟ خبر مےٚ تہِ ما یی تٔتھۍ لاینہِ منٛز شُمار کرنہٕ۔ اس لیے اگر أسۍ بٔڑ بار داعی ہٮ۪کو نہٕ بٔنِتھ کینٛہہ، کِہیٖنۍ تہِ ہٮ۪کو نہٕ کٔرِتھ، کم سے کم یِمن نوجوانن تامتھ نبی سُنٛد پیغام واتناوُن، ییٚمہِ دیٖنُک پیغام واتناوُن، حیُک تہٕ عفتُک پیغام، أسۍ تہِ ہٮ۪کو کُنہِ نتہٕ کُنہِ پٲٹھۍ ییٚتہِ ملتس بکار۔ اس لیے کرو سٲری انشاءاللہ ارادٕ، پنُن بیان کرو بیٚیہِ کُنہِ ساتہٕ مکمل۔ ارادٕ کرو کہِ أسۍ بیٚہمو نہٕ خاموش، یہِ خاموشی پھٕٹراوو اور أسۍ تہِ ترٛاوو مٲدانس منٛز قدم۔ نوجوان بُلاوو، کینٛہہ پونٛسا وغیرہ دِموکھ، دوستی لگاوو تِمن سۭتۍ، انوکھ کُنہِ نتہٕ کُنہِ پٲٹھۍ بُلٲوِتھ، مسجدن منٛز انوکھ، علماہن سۭتۍ جُڑاوکھ، صلحن سۭتۍ جُڑاوکھ، نیک ماحولن سۭتۍ جُڑاوکھ، دیٖنی کتھ ونو تِمن، نبی سُنٛد درد بوزناوو تِمن، تہٕ کم سے کم کینٛہہ نتہٕ کینٛہہ نتہٕ انشاءاللہ اکھ رنگ گژھِ تِمن منٛز تہِ پٲدٕ۔ کم سے کم کِہیٖنۍ نہٕ کہِ تھوڑا بہت گۄناہن ہٕنٛز قباحت تہِ دِلس منٛز گژھِ۔ واقعی بہٕ چھُس نافرمٲنی کران، بہٕ چھُس گۄناہ، آز چھُ گۄنہٕچ سونٛچ تہِ مۄکلیمٕژ۔ حقیٖقت چھِ یی، آز چھُ اِنسان گۄناہ کران، تٔمِس چھُنہٕ باسنٕے بہٕ چھُس گۄناہن منٛز۔ یہِ چھُ بالکل بے دھڑک گۄناہ کران۔ کم سے کم اگر ییٖژاہن سمجھِ نوجوان، بہٕ چھُس گۄناہ تہٕ غلطی کران، یہِ تہِ چھُ واریاہ کٲفی، یہِ تہِ چھُ واریاہ کٲفی۔ اس لیے سٲری کرو ارادٕ، محنت کرو انشاءاللہ۔ کروا کِنہٕ کِہیٖنۍ نہٕ؟